أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين۔ یُس أسۍ آز ییٚتٮ۪ن جمع گٔمٕتۍ چھِ، اکھ لۄکُٹ اکھ رسالہٕ، یُس کینٛہَن پیجن پٮ۪ٹھ مشتمل چھُ، یہِ پرنہٕ خٲطرٕ، اور اتھ چھُ ناو التبرج وخطره۔ اتھ چھُ ناو التبرج وخطره۔ یہِ چھُ رسالہٕ اکھ شیخ عبدالعزیز ابن عبداللہ ابن باز رحمۃ اللہ علیہ۔ یہِ چھُ تِہُنٛد رسالہٕ۔ اتھ چھُ ناو التبرج وخطره، تبرج اور امیُک خطرٕ۔ أتھۍ متعلق، یعنی یہِ چھُ اکھ رسالہٕ اَسہِ آز وٕچھُن اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ۔ یُس رسالہٕ کٔمۍ سُنٛد چھُ؟ عبدالعزیز ابن عبداللہ ابن باز رحمۃ اللہ علیہ۔ اور یِتھ پٲٹھۍ اَسہِ یُس یہِ رسالہٕ چھُ، یہِ رسالہٕ چھُ، اَمیُک مؤلف یُس چھُ، تِمن چھُ کیٛاہ ناو؟ عبدالعزیز ابن عبداللہ ابن باز رحمۃ اللہ علیہ۔ اور تِم چھِ 1303 ہجری منٛز زامٕتۍ۔ تِم چھِ 1303 ہجری منٛز زامٕتۍ اور گُزریمٕتۍ چھِ تِم 1420 ہجری منٛز۔ 14، ہاں، اتھ چھُنہ لیکھِتھ گۄڈٕنیتھٕے، 1420 منٛز چھِ تِم گُزریمٕتۍ، رحمہ اللہ۔ اور یۄس یہِ کِتاب چھِ، اتھ چھُ ناو التبرج وخطره، یعنی خطر گوٚو ڈینجر، یعنی تبرجُک خطرٕ کیٛاہ چھُ۔ اور تبرج کیٛاہ گوٚو؟ تبرجس منٛز چھِ، تبرجس متعلق چھُ اَسہِ تھاوُن یاد کہِ تبرج گوٚو ابداء المرأة الزينة التي أمرت۔ اتھ منٛز چھُنہٕ یہِ لیکھِتھ کینٛہہ، یہِ چھُ تۄہہِ ابتداہس منٛز ونان کہِ أکِس زنہِ ہٕنٛز پنٕنۍ زیٖنت ظٲہِر کرٕنۍ، ییٚمیُک تٔمِس حُکُم چھُ آمُت کہِ یہِ تھاو سا ژٕ چھُپٲوِتھ۔ ہاں، ابداء المرأة الزينة التي أمرت بإخفائها، یعنی سۄ زیٖنت ییٚمیُک أکِس زنہِ آو وننہٕ کہِ یہِ تھاو سا چھُپٲوِتھ، سۄ کرِ سُہ ظٲہِر، تتھ چھِ ونان تبرج۔ کیٛاہ چھِ وَنان؟ مما تتطلع الیہ النفوس، یوکُن پَتہٕ باقٕے اِنسانَن ہٕنٛدۍ نفس آسان چھِ ژھانٛڈان کہِ أسۍ وٕچھو أمۍ سٕنٛز یہِ زیٖنت۔ أمِس چھُ آمُت کہِ سُہ وَننہٕ کہِ یہِ زیٖنت تھاو سا ژٕ چھُپٲوِتھ۔ ییٚمہِ ساتہٕ یہِ سُہ زیٖنت ظٲہِر کَرِ، تَتھ کیٛاہ وَنان چھِ؟ تبرج۔ تَتھ چھِ وَنان تبرج۔ ابداء المرأة الزينة التي أمرت بإخفائها۔ ٹھیٖک چھا؟ اور تبرجس منٛز چھُ، یعنی اتھ سۭتۍ چھُ پتہٕ بیٛاکھ ٹرم تہِ، تتھ چھِ ونان سفور۔ کیٛاہ؟ سفور، سیٖن، فے، واو تہٕ رے، سفور۔ سفور گوٚو ییٚمہِ ساتہٕ زٔنۍ پنُن بُتھ یَلہٕ تھاوِ۔ تبرج گوٚو زیٖنت ظٲہِر کرُن۔ اور تمہِ زیٖنت منٛز چھُنا اکھ چیٖز بُتھ تہِ۔ ییٚمہِ ساتہٕ یہِ بُتھ یَلہٕ تھاوِ، تتھ چھِ ونان سفور۔ اس لیے أسۍ وَنو تبرج یُس چھُنا، تبرجٕکۍ یِم اقسام چھِ، تَتھ منٛز چھُ اَکھ قٕسم سفور۔ تبرج گوٚو سٲرٕے زیٖنت ظٲہِر کَرٕنۍ، ییٚمِچ تٔمِس شریعتَن ووٚن کہِ یہِ تھاو سا چھُپٲوِتھ، تَتھ وَنو تبرج۔ لیکن ییٚمہِ ساتہٕ خاص طور پر یہِ بُتھ وۄنۍ یَلہٕ تھاوِ، چاہے یہِ باقٕے جسم بنٛد تہِ تھٲوِتن، تَتھ چھِ وَنان سفور۔ تَتھ چھِ وَنان کیٛاہ؟ سفور۔ سیٖن، فے، واو تہٕ رے، سفور۔ اور یُس یہِ رسالہٕ اَسہِ پَرُن چھُ، شیخ عبدالعزیز ابن عبداللہ ابن باز رحمۃ اللہ علیہ، تِہُنٛد رسالہٕ چھُ یہِ۔ تہٕ اَمیُک مقصد تہِ چھُ، یعنی اَمیُک موضوع تہِ چھُ یِہوٚے، یَتھ منٛز یی بیان کرنہٕ کہِ تبرجُک حُکُم کیٛاہ چھُ، یعنی تبرج، پنٕنۍ زیٖنت ظٲہِر کرٕنۍ، شریعتس منٛز کیٛاہ چھُ اَمیُک حُکُم۔ اور بیٚیہِ چھِ یَتھ رسالس منٛز شیخ کھوژناوان اَمہِ نِش اَسہِ، اور اَمہِ کیو بُرٕ نتائجن متعلق، اَمہِ کٮ۪ن بُرٕ نتائجن متعلق تنبیہ کران۔ یعنی اگر اکھ اِنسان تبرج، اگر اکھ زٔنۍ تبرج کرِ، پنٕنۍ زیٖنت کرِ ظٲہِر، یۄس أمِس حُکُم آو کہِ یہِ تھاو سا چھُپٲوِتھ، اَمہِ نِش چھُ، اَمیُک حُکُم کیٛاہ چھُ شریعتس منٛز؟ اور دوٚیِم، بیٚیہِ چھُ اَمہِ نِش کھوژناوان شیخ، اور بیٚیہِ اَمِکۍ بُرٕ نتائج کیٛاہ ہٮ۪کن نیٖرِتھ، سُہ بیان کران، تَتھ کُن اَسہِ ہُشارٕ کران۔ گوٚو اس لیے یہِ چھُ اَمہِ رسالُک موضوع، یہِ چھُ اَمہِ رسالُک موضوع۔ ٹھیٖک چھا؟ اور ابن باز رحمۃ اللہ علیہ چھُ اَتھ منٛز کران شروع رسالہٕ، فرماوان چھُ، بسم اللہ الرحمن الرحیم، اللہ تعالیٰ سٕنٛدِ پرٛٮ۪تھ ناوٕ ذٔریعہٕ استعانت طلب کٔرِتھ، یُس رحمت وول چھُ اور رحم کرن وول چھُ۔ رحمان گوٚو یُس رحمت وول چھُ، ییٚمِس رحمتُک صفت چھُ، اور رحیٖم کیٛاہ گوٚو؟ یُس رحم کران چھُ۔ ٹھیٖک چھا؟ فرماوان، الحمد للہ وحدہ، تمام حمد اللہ تعالیٰ سٕنٛدِ خٲطرٕ، کُنِس اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ تمام حمد چھِ کٔمِس؟ کُنِس اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ والصلاة والسلام علی، اور درود تہٕ سلام ٲسِن تِمن پٮ۪ٹھ، من لا نبی بعدہ، ییٚمِس پتہٕ نہٕ بیٚیہِ کانٛہہ نبی یی کِہیٖنۍ تہِ۔ تِم چھِ ٲخری پیغمبر اللہ تعالیٰ سٕنٛدۍ، محمد رسول اللہ صلی اللہ علیہ وسلم۔ وعلی آلہ وصحبہ، اور بیٚیہِ تِہنٛدٮ۪ن اہلِ بیتن پٮ۪ٹھ اور بیٚیہِ تِہنٛدٮ۪ن صحابن پٮ۪ٹھ ٲسِن سا درود تہٕ سلام اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ ٹھیٖک چھا؟ گوٚو اس لیے مؤلف چھُ رسالہٕ کران شروع کَمہِ سۭتۍ؟ بسم اللہ سۭتۍ۔ اور پتہٕ چھُ اَمہِ پتہٕ حمد و ثنا، حمد اللہ تعالیٰ سٕنٛدِ خٲطرٕ اور درود و سلام رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ۔ یِم چھِ یُتھُے کِتاب چھِ یِوان لیکھنہٕ، یہِ چھِ تَمہِ کیو آدابو منٛز۔ یہِ چھِ تَمہِ کیو آدابو منٛز کہِ بسم اللہ سۭتۍ شروع کرُن اور حمد و ثنا اور پتہٕ درود و سلام بیان کرُن۔ یہِ چھُ کتابت کیو آدابو منٛز۔ اور بیٚیہِ ییٚمہِ ساتہٕ خطبہٕ تہِ اکھ انسان دِوان چھُ، تَمہِ کیو آدابو منٛز تہِ، بلکہِ یُس جمعہ خطبہٕ آسہِ، تَمہِ کیو ارکانو منٛز چھُ کہِ اکھ انسان کرِ یِم چیٖز۔ ہاں، چھُنہ تَتھ منٛز خطبہ گۄڈٕ دِوان، گوٚو تَمہِ کیو ارکانو منٛز چھُ یہِ۔ فرماوان، اما بعد، اما بعد چھُ لگان کتھ خٲطرٕ؟ ییٚمہِ ساتہٕ مقدمہ پٮ۪ٹھٕ، حمد و ثنا پٮ۪ٹھٕ پتہٕ موضوعس کُن یِوان چھُ، ہاں؟ اما بعد۔ فرماوان، فلا يخفى على كل من له معرفة۔ ونان چھُنہٕ چھُپِتھ پرٛٮ۪تھ کٲنٛسہِ تٔمِس شخصس نِش ییٚمِس زان آسہِ، ییٚمِس نالیج آسہِ۔ کتھ متعلق؟ ما عمت به البلوى۔ یعنی ما عمت به البلوى، یعنی اتھ چھُ گژھان انگریزی پٲٹھۍ ترجمہٕ ٹُو بیکم وائڈ سپریڈ، یعنی ییٚمہِ ساتہٕ کانٛہہ چیٖز پھٔہلان چھُ۔ یعنی ییٚمِس تہِ، ونان پرٛٮ۪تھ کانٛہہ سُہ شخص ییٚمِس تہِ زان آسہِ کہِ یہِ کینٛژھا حالات آزٕ فی کثیر من البلدان، کثیر شہرن منٛز یۄس حالات چھِ، کتھ متعلق حالات؟ من تبرج الکثیر من النساء، کہِ واریاہ زنہِ چھِ کران تبرج، تِم چھِ پنٕنۍ زیٖنت کران اختیار، ییٚمیُک تِمن حُکُم اوس آمُت کہِ یہِ تھٲیِو سا چھُپٲوِتھ۔ وسفورہن، اور بیٚیہِ تِہُنٛد کیٛاہ؟ سفور کیٛاہ ووٚن اَسہِ؟ بُتھ ظٲہِر کرُن۔ وعدم تحجبہن من الرجال، اور بیٚیہِ تِہُنٛد مردن نِش پردٕ نہٕ کرُن۔ وابداء الکثیر من زینتہن، اور بیٚیہِ تِہُنٛد واریاہ زیٖنت ظٲہِر کرٕنۍ، التی حرم اللہ علیہن ابداءہا، یِم اللہ تعالیٰ ہن کیٛاہ حرام کوٚر تِمن ظٲہِر کرُن، تِم چھِ سۄ زیٖنت واریاہ تَمہِ منٛز ظٲہِر کران۔ چھا وَنان، فلا یخفی علی کل من لہ معرفہ، یعنی ییٚمِس تہِ زان چھِ، ییٚمِس تہِ پننٮ۪ن حالاتن پٮ۪ٹھ نظر چھِ، تٔمِس چھِ بالکل یہِ سورُے پتہ کہِ اسلٲمی علاقن منٛز مختلف کیٛاہ گژھان چھُ۔ چھُنہ یِم چیٖز چھِنہ گژھان، یعنی یَتھ علاقس منٛز أسۍ تہِ بسان چھِ، ییٚتہِ تہِ چھِنہ أسۍ پننہِ سوسایٹی منٛز وٕچھان کہِ زَنہِ چھِ بناو سِنگار کران، تِم چھِ پنٕنۍ زیٖنت کران ظٲہِر، یۄس تِمن چھُپاونُک حُکُم اوس، اور تِم چھِ کیٛاہ بُتھ پنُن یَلہٕ تھاوان، اور تِم چھِ حجاب چھِنہٕ مردن نِش کران کِہیٖنۍ تہِ، اور بیٚیہِ چھِ تِم کثیٖر تَمہِ زیٖنت منٛز ظٲہِر کران یُس اللہ تعالیٰ ہن حرام اوس کوٚرمُت ظٲہِر کرُن۔ چھُنہ؟ اَتھ منٛز ما چھُ، اَتھ چھَنہٕ دلائل دِنٕچ ضروٗرت کینٛہہ، یہِ چھِ أسۍ سٲری پننہِ سوسایٹی منٛز وٕچھان۔ چھِنہ وٕچھان أسۍ پننہِ سوسایٹی منٛز؟ کُس یی، کُس نہٕ یی، سُہ چھُ تۄہہِ، سُہ یی پانے، تۄہہِ چھُ دھیان تھاوُن یوکُن، چھُنہ؟ دٔچھُن کھووُر چھُنہٕ آسان وٕچھُن کینٛہہ۔ سمجھ آوا؟ وَنان، ولا شک ان ذلك من المنکرات العظیمہ۔ وَنان، اَتھ منٛز چھُنہٕ کٕہٕنۍ تہِ شک کہِ یہِ چھُ عظیٖم منکراتو منٛز، یہِ چھُ بڑیو منکر کامیو منٛز، یہِ چھُ غلط کامیو منٛز، چھُنہ؟ چھا، یعنی اگر زٔنۍ کرِ پنٕنۍ زیٖنت ظٲہِر، یہِ چھا اصل کامیو منٛز کِنہٕ خراب کامیو منٛز؟ خراب کامیو منٛز، یہِ چھُ منکراتو منٛز، بڑیو منکراتو منٛز۔ والمعاصی الظاہرہ، یہِ چھُ بڑیو گۄنہو منٛز ظٲہِر، یعنی یہِ چھُ تِمو گۄنہو منٛز یِم ظٲہِر چھِ، یِم أسۍ وٕچھان چھِ۔ کینٛہہ گۄناہ چھِنہ آسان باطن، یعنی دِلس منٛز، أمِس آسہِ بغض مُسلمانن ہُنٛد، آو سمجھ؟ أمِس آسہِ اللہ تعالیٰ ہس بغٲر بیٚیہِ کٲنٛسہِ سۭتۍ اُمید وابستہٕ، تِم کَمہِ چہِ عملہٕ چھِ؟ دِل چہِ۔ لیکن ییٚتٮ۪ن چھُ، یہِ چھُ ظٲہِر، چھُنہ؟ ومن اعظم اسباب حلول العقوبات، وَنان بڑیو اسبابو، یعنی یِم ہسا سزا رۄب سٕنٛدِ طرفہٕ نازل گژھان چھِ، سزا رۄب سٕنٛدِ طرفہٕ یِوان چھِ، تَمہِ کیو بڑیو اسبابو منٛز۔ ہاں، ونزول النقمات، اور نقمہ چھِ وَنان، یعنی یہِ تبٲہی، رۄب سٕنٛدِ طرفہٕ تبٲہی، ڈسٹرکشن، اللہ تعالیٰ سٕنٛز ناراضگی، ہاں، تَتھ منٛز چھِ یِوان یِہوٚے تبٲہی۔ تبٲہی نازل گژھنہٕ کیو اسبابو منٛز ہسا چھِ یِمے چیٖز۔ کم؟ یِہوٚے یُس زَنہِ کیٛاہ کران چھِ، زَنہِ چھِ پَنُن زیب و زیٖنت کران ظٲہِر، اور تبرج اور سفور اور یِم چیٖز۔ لما يترتب على التبرج والسفور من ظهور الفواحش۔ کیازِ یُتھُے زٔنۍ کرِ پنٕنۍ زیب و زیٖنت ظٲہِر اور پنُن بُتھ کرِ ظٲہِر، اتھ پٮ۪ٹھ چھُ لازم یِوان، امہِ نِش چھُ نتیٖجہٕ نیران، امیُک کانسِکوینس کیٛاہ چھُ نیران؟ امیُک کانسِکوینس چھُ نیران من ظہور الفواحش، فحٲشی چھِ پھٔہلان، وارتکاب الجرائم، جرائمن ہُنٛد ارتکاب چھُ گژھان، وقلة الحیاء، حیا چھُ کم گژھان، وعموم الفساد، اور فساد چھُ پھٔہلان سوسایٹی منٛز۔ چھُنہ؟ وٕچھِو تُہۍ، رۄبن دیُت اَسہِ، رۄبن دیُت حُکُم مردن تہِ کہِ تُہۍ کیٛاہ کٔرِو، اور زنٮ۪ن تہِ آو وننہٕ کہِ تۄہہِ کِتھ پٲٹھۍ چھو پنٕنۍ زندگی گُزارٕنۍ، تۄہہِ کِتھ پٲٹھۍ چھو پنُن، یعنی لباس کِتھ پٲٹھۍ چھُو تۄہہِ لاگُن، ہاں، سارنٕے آیہِ آداب آیہِ نا بیان کرنہٕ۔ اگر نہٕ کانٛہہ زٔنۍ پردٕ کرِ، مثال کے طور پر، کِہیٖنۍ، مطلب کانٛہہ زٔنۍ چھِ بے پردٕ، یہِ چھُ بُتھ پنُن ظٲہِر کران، یہِ چھِ زیب و زیٖنت کران، یہِ چھُنہٕ مردس خٲطرٕ جٲیز بناوان کہِ یہِ کرِ أمِس سۭتۍ کانٛہہ غلط معاملہٕ۔ پتہٕ وَنہِ یہِ أمِس ووٚنُتھ، "ژےٚ کیٛازِ کوٚرُتھ یہِ؟" یہِ وَنہِ ہے، أمۍ اوس نہٕ بُتھ تھوٚومُت چھُپٲوِتھ۔ تٔمِس چھِ پنٕنۍ گۄناہ تَتھ، لیکن مردس چھِ پنٕنۍ ذمہٕ دٲری نِباوٕنۍ۔ لیکن ہُمہِ سٕنٛدِ خٲطرٕ تہِ چھُنہٕ سُہ جٲیز۔ ٹھیٖک چھُنہ؟ گوٚو، یہِ چھُ تھاوُن کلیئر اَسہِ۔ یعنی أسۍ چھِ ییٚتٮ۪ن وَنان کہِ یہِ ہسا چھُ فسادُک وجہ چھُ یہِ بنان۔ یہِ چھُ فسادُک وجہ بنان اور حرام کٲری ہُنٛد وجہ بنان، گۄناہن ہٕنٛدِ ارتکابُک وجہ بنان۔ لیکن کانٛہہ بنایہِ نہٕ یہِ، مردو منٛز بنایہِ نہٕ کانٛہہ یہِ بہانہٕ پانس خٲطرٕ۔ تٔمِس چھُ الگ آمُت وننہٕ کہِ اللہ تعالیٰ ہن فرموو، مومنن ؤنِو کہِ پننہِ چشمہٕ کیٛاہ تھٲیِو جُکٲوِتھ۔ تِمن چھُ پنُن حُکُم، چھُنہ؟ گوٚو، ہُمن چھُ الگ گۄناہ اور ہُمن چھُ الگ حُکُم۔ چھُنہ کانٛہہ نفر ونان پوٚتُس سورُے کھالان کمن؟ مستوٗراتنٕے۔ مستوٗراتن چھِ پنٕنۍ پکڑ، تِم چھِ سبب امیُک بنان، کیٛازِ یہِ چھُ اکھ سبب۔ اگر زٔنۍ تھٲوِ پنُن پان اصل پٲٹھۍ چھُپٲوِتھ، مرد کیٛاہ وٕچھِ اَتہِ؟ تٔمِس کیٛاہ، تٔمۍ سٕنٛز نظرٕ گژھن نہٕ أمِس کُن مائل کِہیٖنۍ تہِ۔ گوٚو، بچہِ سوسایٹی، لیکن مردس خٲطرٕ، مرد ہیٚکہِ نہٕ پوٚتُس یہِ عُذر ؤنِتھ کینٛہہ، ہے، مےٚ ہسا اوس پنُن پان یَلَے تھوٚومُت تہٕ یعنی مےٚ روٗد نہٕ کنٹرولٕے اور باقٕے، نہ تہِ یی نہٕ ماننہٕ کینٛہہ۔ تۄہہِ سمجھ یِوان؟ گوٚو غرض چھُ، یہِ چھُ اَتٮ۪ن تھاوُن اَسہِ یاد۔ لیکن یعنی اَتھ منٛز چھُنہٕ کٕہٕنۍ تہِ شک، یہِ چھُ بَڑیو مُنکراتو أنٛدرٕ اور ظٲہری گۄناہو أنٛدرٕ، اور یہِ چھُ بَڑیو اسبابو أنٛدرٕ، یِم رۄب سٕنٛدِ طرفہٕ سزا یِوان چھِ اور رۄب سٕنٛدِ طرفہٕ کیٛاہ غضب یِوان چھُ۔ ہاں، یہِ چھُ تَمہِ کیو اسبابو أنٛدرٕ۔ کیٛازِ؟ اَمہِ سۭتۍ چھُ لازم یِوان، ہاں، فحٲشی چھِ پھٔہلان سوسایٹی منٛز، گۄناہن ہُنٛد ارتکاب چھُ گژھان اور حیاہٕچ کمی چھِ گژھان اور عموٗمی فساد چھُ سوسایٹی منٛز پھٔہلان۔ چھِنہ أسۍ آز وٕچھان؟ یعنی اگر أسۍ آز برونٛٹھ 10 ؤری، 20 ؤری، 30 ؤری، 40 ؤری گژھو، أسۍ چھِ وٕچھان کہِ دۄہ کھۄتہٕ دۄہ کیٛاہ چھُ فساد پھٔہلان۔ ہورٕ چھُ علم تہِ پھٔہلان، لیکن ہورٕ چھِ أسۍ وٕچھان کہِ سٲنۍ بچہِ بچی کم کُس لباس لاگان چھِ۔ فرماوان امہِ پتہٕ، "فاتقوا الله أيها المسلمون"، اے مسلمانو، اللہ تعالیٰ سُنٛد تقویٰ کٔرِو اختیار۔ "وخذوا على أيدي سفهائكم"، یِم تۄہہِ منٛز بیوقوٗف چھِ، یعنی لۄکٕٹۍ شُرۍ، تِمن چھنہٕ عقل آسان تیٖژاہ، تِمن کٔرِو اتھن تھپھ، تِمن رٔٹِو، یعنی "خذوا على أيدي سفهائكم"، یعنی بیوقوٗف چھِ، تِمن چھُنہٕ پنُن سونٛچ سمجھ آسان، تِم لاگن کینٛہہ تہِ پلو، تِم کرن کُس تہِ ٹرینڈ فالو، لیکن تِمن کٔرِو اتھن تھپھ، تِمن رٔٹِو اتھٕ۔ "وامنعوا نساءكم مما حرم الله عليهن"، اور پننہِ زنہِ رُکٲوِکھ تِمو چیٖزو نِش یِم اللہ تعالیٰ ہن تِمن حرام کٔرمٕتۍ چھِ۔ سُے کرِ نا، سُے مرد کرِ، یُس گۄڈٕ پانہٕ آسہِ بچان۔ چھُنہ، ییٚمِس نہٕ پانس غیرت آسہِ کِہیٖنۍ، تٔمِس یُس پانہٕ حرام کٲری منٛز آسہِ، سُہ ونان، کٔرِن یہِ تہِ یی۔ گوٚو، نتہٕ چھُ ونان ابن باز صٲب کہِ یہِ چھُ تٔمِس مردس حُکم، رۄبن کیٛاہ فرموو؟ یعنی اتٮ۪ن کیٛاہ فرموو ابن باز صٲبن؟ "فاتقوا الله أيها المسلمون"، یُس پٔزۍ پٲٹھۍ مُسلمان آسہِ، یُس رۄبس برونٛٹھ کنہِ سرنڈر کرن وول آسہِ، سُے کرِ یہِ۔ گوٚو، یہِ چھُ خطاب مُسلمانن۔ ونان چھُ کہِ زنہِ پننہِ یِم چھِ، یا یِم بیوقوٗف چھِ آسان، یِمن نہٕ عقل کٲم چھِ کران کِہیٖنۍ، لۄکٕٹۍ بچہِ بچی، یِمن نہٕ وُنہِ سونٛچ سمجھ چھُ آسان کِہیٖنۍ، تِمن کٔرِو اتھن تھپھ، تِمن رُکٲیِو اتھٕ۔ اور زنہِ رُکٲیِوکھ سا کمہِ نِش؟ تِمو چیٖزو نِش یِم اللہ تعالیٰ ہن تِمن پٮ۪ٹھ حرام کٔرۍ۔ "وألزموهن التحجب والتستر"، اور تِمن بنٲیِو سا لازم تحجب، تِم کٔرِن حجاب اور تستر، پردٕ کٔرِن تِم اختیار۔ "واحذروا غضب الله سبحانه"، اور کھوٗژِو اللہ تعالیٰ سٕنٛدِس غضبس، یعنی اگر نہٕ تُہۍ پنٕنۍ ذمہٕ دٲری نِبٲوِو کِہیٖنۍ، تیٚلہِ یِیو اللہ تعالیٰ سُنٛد غضب۔ "وعظيم عقوبته"، اور تٔمۍ سٕنٛدِس عظیٖم سزہس کھوٗژِو تیٚلہِ۔ "فقد صح عن النبي صلى الله عليه وسلم أنه قال"، ونان صحیح چھُ ثٲبت نبی صلی اللہ علیہ وسلم فرموو، صحیح حدیث منٛز، سنن ابی داؤد اور مسند احمدس منٛز چھِ یہِ روایت، فرمووُکھ، "إن الناس إذا رأوا المنكر"، ییٚلہِ ہسا لُکھ وٕچھن کیٛاہ؟ منکر۔ منکر یعنی، منکر گوٚو یعنی غلط چیٖز یُس شرعی طور پر غلط چھُ، ہاں؟ "فلم يغيروه"، اور پتہٕ بدلوو نہٕ سُہ تِمو کِہیٖنۍ، تِمو کٔر نہٕ تتھ منٛز چینج کرنٕچ کوٗشش، "أوشك أن يعمهم الله بعقابه"، قریب چھُ کہِ اللہ تعالیٰ انہِ تِمن سارنٕے عموٗمی سزا۔ یِم منکر کران ٲسۍ اور یِم نہٕ کران تہِ ٲسۍ کِہیٖنۍ، لیکن رُکٲوِکھ نہٕ باقٕے، قریب چھُ کہِ تِمن یی سارنٕے عموٗمی سزا، ہُم تہِ بچن نہٕ، ہُم تہِ بچن نہٕ۔ اس لیے چھِ اَسہِ ذمہٕ دٲری، اگر أسۍ پانہٕ پردٕ کران چھِ، اگر أسۍ پانہٕ اصل پٲٹھۍ شرعی لباس لاگان چھِ، اَسہِ چھِ ذمہٕ دٲری کہِ یِم گرس منٛز لۄکٕٹۍ بٲے بیٚنہِ آسن، تِمن وَنُن کہِ شریعتس مُطٲبق گُزٲرِو سا زندگی۔ چھَنہ بڑٮ۪ن چھَنہ یہِ ذمہٕ دٲری اور مٲلِس ماجہِ چھِ یہِ ذمہٕ دٲری۔ اور اگر نہٕ اہلِ خیر کیٛاہ کرن، اگر نہٕ تِم سوسایٹی پننہِ منٛز محنت کرن کِہیٖنۍ، امہِ خٲطرٕ تیار گژھن کِہیٖنۍ، تیٚلہِ کیٛاہ گژھِ؟ تیٚلہِ یی پوٚتُس عذاب اور سُہ نی تِمن سارنٕے۔ حدیث منٛز چھُنہ آمُت، یعنی تِم لوٗکھ یِم مُنکرس منٛز آسن اور تِم لوٗکھ یِم نہٕ تِمن، یعنی بیٛاکھ جماعت یِم نہٕ مُنکر چھِ کران کِہیٖنۍ، لیکن ہُمن چھُنہٕ رُکاوان، تِہنٛز مثال چھِ کہِ جہازٕچ۔ جہازس چھِ زٕ پوہر، بٔنمِس پوہرس منٛز چھِ یعنی اکھ جماعت لُکن ہٕنٛز، ہیٚرمِس منٛز چھِ اکھ۔ ہُمو ہیٚرمیو دیُت نہٕ بٔنمٮ۪ن آب اننہٕ، آب چھُنہ ہیٚرِ کِنی کھالُن۔ ہُمو ووٚن، أسۍ کرو بۄنَے جہازس گوٚد، یہِ چھُ حدیث۔ اور اگر تِم ہُم رُکاوَن نہٕ یِمن یہِ گوٚد کرنہٕ نِش کِہیٖنۍ، پھٹن کم؟ دۄنوَے۔ اس لیے یہِ رسول اللہ علیہ الصلوۃ والسلام مثال۔ گوٚو اَتہِ چھُ تران فِکرِ کہِ یعنی یَتھ حدیثس منٛز تہِ آو یِہوٚے، اگر ہسا لُکھ وٕچھن مُنکر اور تِمو رُکوو نہٕ سُہ کِہیٖنۍ، قریب چھُ کہِ تِمن کیٛاہ یی سارنٕے؟ تِمن یی سارنٕے اِکوَٹَے عذاب۔ اللہ تعالیٰ دِیِن نجات۔ آمین۔ ونان امہِ پتہٕ، وقد قال الله سبحانه في كتابه الكريم، اللہ تعالیٰ فرماوان چھُ پننہِ معزز کتابہِ منٛز، یعنی خٔر واجنہِ کتابہِ منٛز۔ کیٛاہ فرماوان چھُ اللہ تعالیٰ؟ لعن الذين كفروا من بني إسرائيل، کہِ لعنت آیہِ کرنہٕ بنی اسرائیل منٛز یِم کٲفِر ٲسۍ، تِمن آیہِ کیٛاہ کرنہٕ؟ لعنت۔ على لسان داود وعيسى ابن مريم، کٕہٕنٛزِ زبانہِ مُبارکہٕ ذٔریعہٕ؟ اکھ داوٗد علیہ الصلوۃ والسلام سٕنٛدِ زبانہِ مُبارکہٕ ذٔریعہٕ اور عیسیٰ علیہ الصلوۃ والسلام سٕنٛدِ زبانہِ مُبارکہٕ ذٔریعہٕ۔ یعنی پیغمبرو کوٚر تِمن لعنت۔ کیٛازِ؟ ذلك بما عصوا، یہِ ہسا اوس امہِ سببہٕ کہِ تِمو کٔر نافرمٲنی، تِمو کٔر، وكانوا يعتدون، اور تِم ٲسۍ حدٕ نیران۔ یِم تِمن شریعتس منٛز حد ٲسۍ آمٕتۍ مُقرر کرنہٕ، تِم ٲسۍ تمہِ نٮ۪بر نیران۔ بیٚیہِ کیٛاہ ٲسۍ تِم کران؟ كانوا لا يتناهون عن منكر فعلوه، تِم ٲسۍ نہٕ رُکاوٲنی اکھ أکِس تمہِ مُنکر نِش یُس تِم کران ٲسۍ۔ یعنی اگر تِمو منٛز کانٛہہ مُنکر کرِ ہا، غلط کٲم کرِ ہا، تِم ٲسۍ نہٕ تٔمِس رُکاوان، تِم ٲسۍ نہٕ اکھ أکِس رُکاوان کِہیٖنۍ۔ لبئس ما كانوا يفعلون، بدتریٖن کٲم ٲسۍ یِم کران۔ بدتریٖن ایکشن ٲسۍ یِم کران کہِ تِم ٲسۍ نہٕ مُنکر کرن والٮ۪ن رُکاوان۔ اتہِ کیٛاہ توٚر فِکرِ؟ آو نا یتھ سۭتۍ برابر؟ یعنی یِمن آیہِ لعنت کرنہٕ کمہِ موٗجوٗب؟ اکھ وجہ آو تتھ وننہٕ، یِم نسا ٲسۍ نہٕ یہِ حظ یہِ مُنکر نِش باقین رُکاوان۔ اس لیے مُنکر نِش رُکاوُن، غلط چیٖزو نِش رُکاوُن، سُہ کیٛاہ چھُ؟ یہِ چھُ ضروٗری أکِس اِنسانس خٲطرٕ۔ یہِ چھُ اَسہِ مجموعی طور پر سارنٕے پننہِ پننہِ استطاعت اعتبار۔ چھُنہ؟ گوٚو ٹھیٖک، اگر نہٕ یہِ چیٖز أسۍ کرو، رۄبن کیٛازِ کوٚر اَسہِ بیان؟ تِمن ہسا آیہِ لعنت کرنہٕ۔ غرض چھُ، اگر أسۍ تہِ یی کرو، اَسہِ تہِ چھُ سُے سزا۔ وفي المسند، اور مسندس منٛز چھِ روایت، مسند احمدس منٛز، وغيره، اور امہِ بغٲر باقین منٛز تہِ، عن ابن مسعود رضی اللہ عنہ۔ کٔمِس نِش چھِ روایت؟ ابن مسعود رضی اللہ عنہ۔ ابن مسعود رضی اللہ عنہ، تِمن نِش چھِ روایت، ونان، أن النبي صلى الله عليه وسلم تلا هذه الآية۔ نبی صلی اللہ علیہ وسلمو پٔر یِہے آیت، کٔرٕکھ تلاوت۔ ثم قال، امہِ پتہٕ فرمووُکھ، یُتھُے یہِ آیت کٔرٕکھ نا تلاوت، کۄس یۄس اَسہِ آیت پٔر؟ پتہٕ فرمووُکھ، والذي نفسي بيده، تٔمۍ سُنٛد قسم ییٚمۍ سٕنٛدِس دستِ مبارکس منٛز میون جان چھُ، لتأمرن بالمعروف، ضروٗر بہٕ ضروٗر دِیِو تُہۍ معروفُک حُکُم، ولتنهون عن المنكر، اور ضروٗر رُکٲیِو تُہۍ مُنکر نِش، یعنی یہِ کٲم کٔرِو سا تُہۍ، یہِ چھُو تۄہہِ کرٕنۍ ضروٗری۔ ولتأخذن على يد السفيه، اور بیٚیہِ یُس بیوقوٗف آسہِ تٔمۍ سُنٛد اَتھٕ رٔٹِو تُہۍ۔ ولتأطرنه على الحق أطرا، اور یہِ پھِرِوُن کوکُن؟ حقس کُن پھِرِوُن یہِ۔ او اگر نہٕ تۄہہِ یہِ کوٚروٕ کِہیٖنۍ، ليضربن الله بقلوب بعضكم على بعض ثم يلعنكم كما لعنهم۔ نتہٕ کریو تۄہہِ اللہ تعالیٰ دی تُہنٛدٮ۪ن دِلن اکھ أکِس سۭتۍ ٹکراو، یعنی تۄہہِ گژھنو اختلافات پانہٕ ؤنۍ، اور پتہٕ کریو تۄہہِ تِتھے پٲٹھۍ لعنت یِتھ پٲٹھۍ یِمن کٔر لعنت۔ یِتھ پٲٹھۍ بنی اسرائیلس متعلق آو وننہٕ، تِمن ہسا آیہِ لعنت کرنہٕ، تۄہہِ سۭتۍ تہِ کرِ اللہ تعالیٰ تی معاملہٕ۔ ٹھیٖک چھا؟ گوٚو یہِ حدیث، ونان یہِ آیت ہسا کٔر رسول اللہ علیہ الصلوۃ والسلام تلاوت، مےٚ ووٚنو تۄہہِ نِش تۄہہِ۔ گوٚو یہِ فرموو رۄبن بنی اسرائیلس متعلق۔ اگر نہٕ یہِ حدیث آسہِ ہا تہِ کِہیٖنۍ، توتہِ تریو امہِ تلہٕ یِہوٚے فِکرِ، اگر أسۍ تہِ یِہوٚے معاملہٕ کرو، اَسہِ سۭتۍ تہِ گژھِ یِہوٚے معاملہٕ۔ اللہ تعالیٰ دِیِن نجات۔ وٕچھتو تُہۍ وۄنۍ، یُس یہِ حدیث چھُنہ، یہِ توٚر نا فِکرِ اوٚتَن تام؟ اَتٮ۪ن وَنہٕ بہٕ تۄہہِ اَکھ نۄقطہٕ، یہِ چھُ کَران شیخ صالح صٲب ذِکر، صالح بن عبداللہ العثیمین۔ اگر تۄہہِ منٛز آسہِ نا، یعنی اِنشاءاللہ ییٚمِس عربی آسہِ تَگان، اَتھ یُس یہِ رِسالہٕ چھُنہ تبرُج، اَتھ چھُ کوٚرمُت شیخ صالح ابن عبداللہ العثیمین صٲبَن شرح۔ آو سمجھ؟ تُہۍ ہیٚکِو سُہ پٔرِتھ۔ تہٕ تَمے پٮ۪ٹھ چھُس بہٕ تۄہہِ وَنان وۄنۍ، یعنی یُس اَتھ تٔمۍ لیوٚکھمُت چھُ۔ یُس یہِ حدیث چھُنہ، یُس یہِ حدیث چھُ، اتھ منٛز چھُ ونان، شیخ صالح ابن عبداللہ العثیمین صٲب چھُ ونان، اتھ منٛز ہسا چھُ رواتن، یِم اَمِکۍ حدیثٕکۍ راوی چھِنہ، تِمن چھُ اختلاف، یعنی چھا صحیح کِنہٕ ضعیف۔ لیکن ونان اَمِچ ساروی کھۄتہٕ بہتریٖن روایت یۄس چھےٚ، سۄ چھےٚ ابو عبیدہ ابن عبداللہ ابن مسعود۔ یپٲرۍ تھٲیِو دھیان۔ کیٛاہ ووٚن مےٚ؟ ابو عبیدہ ابن عبداللہ ابن مسعود۔ ابو عبیدہ تہِ اوس عبداللہ بن مسعود۔ یعنی یہِ کُس اوس؟ یہِ اوس عبداللہ بن مسعود صٲبس، یہِ حظ یہِ بچہِ، نیٚچوٗ۔ کیٛاہ اوسُس؟ نیٚچوٗ اوس یہِ تٔمِس۔ یہِ چھُ کران پننِس مٲلِس نِش روایت، یعنی کٔمِس نِش؟ عبداللہ بن مسعود صٲبس نِش۔ اور سُہ چھُ کران روایت نبی صلی اللہ علیہ وسلم۔ یہِ چھِ ساروی کھۄتہٕ بہتریٖن روایت اَتھ، یعنی یہِ چھِ اَتھ ساروی کھۄتہٕ اَصٕل سند یِوان ماننہٕ۔ لیکن یُس یہِ ابو عبیدہ چھُنہ، عبداللہ بن مسعود صٲبُن نیٚچوٗ، ابو عبیدہ، وَنان أمۍ چھُنہٕ زیادٕ بوٗزمُت پننِس مٲلِس نِش، یہِ آسہِ ہا لۄکُٹ تَمہِ ساتہٕ، اس لیے أمۍ چھَنہٕ زیادٕ روایت رَچھمَژ پننِس مٲلِس نِش کِہیٖنۍ تہِ۔ ٹھیٖک چھا؟ أمۍ چھَنہٕ پننِس مٲلِس نِش زیادٕ روایت رَچھمَژ، تَوَے چھِ أڑۍ وَنان، ہے، اس لیے أمۍ چھُنہٕ مٲلِس نِش بوٗزمُت کِہیٖنۍ، بلکہِ ٲس نہٕ أمۍ یہِ حدیث تہِ آسہِ ڈایریکٹ بوٗزمُت کِہیٖنۍ۔ چھُنہ ٹھیٖک؟ تیٚلہِ کیٛاہ گٔے یہِ سند؟ اَتھ چھِ وَنان منقطع، یعنی تیٚلہِ چھُ اَتھ منٛز انقطاع، تیٚلہِ چھُ اَتھ منٛز ژھٮ۪ن أکِس جایہِ۔ لیکن زیادٕ صحیح چھُ اَتھ منٛز، یِم بٔڑۍ بٔڑۍ محدثیٖن ٲسۍ، تِم ٲسۍ وَنان کہِ یُس یہِ پننِس مٲلِس نِش روایت کَرِ، سُہ ہسا یی محموٗل کرنہٕ کہِ أمۍ چھُ بوٗزمُت یہِ تٔمِس نِش۔ أمۍ چھُ کیٛاہ بوٗزمُت؟ أمۍ چھُ مٲلِس نِش بوٗزمُت۔ اس لیے صحیح چھُ اَتھ رِوایتَس منٛز کہِ یہِ چھِ صحیح۔ صحیح چھُ اَتھ رِوایتَس منٛز کہِ یہِ کیٛاہ رِوایت چھِ؟ صحیح۔ اور بیٚیہِ ووٚن نا اوٚتانی، اگر یہِ رِوایت صحیح تہِ مانون، توتہِ چھُ ہُتھ آیتَس تی معنی۔ تَتھ منٛز گژھِ نہٕ، یعنی تَتھ چھُ سُے معنی، ییٚلہِ رۄبَن فرموو کہِ بنی اسرائیلَس آیہِ لعنت کرنہٕ، تِم ٲسۍ نہٕ مُنکر نِش رُکاوان کِہیٖنۍ۔ مطلب کیٛاہ چھُ؟ رۄبَن کیٛازِ کوٚر اَسہِ یہِ بیان؟ اگر نہٕ تُہۍ تہِ یہِ کٔرِو کِہیٖنۍ تہِ، تۄہہِ تہِ گژھِ یِہوٚے معاملہٕ۔ گوٚو اس لیے یہِ چھُ ییٚتٮ۪ن اَسہِ تَران فِکرِ۔ گوٚو اَتھ مُتعلِق تھاوو أسۍ یاد کہِ یہِ ہسا چھُ کیٛاہ؟ یہِ ہسا چھِ صحیح رِوایت۔ اچھا، اَمہِ پتہٕ فرماوان، وصح عن النبي صلى الله عليه وسلم، اور صحیح ہسا چھُ ثٲبت رسول اللہ صلی اللہ علیہ وسلم نِش، من رأى منكم منكرا، یُس ہسا تۄہہِ منٛز کانٛہہ مُنکر وٕچھِ، فليغيره بيده، سُہ رُکٲوِن سا پننہِ اَتھٕ سۭتۍ۔ فإن لم يستطع فبلسانه، اگر نہٕ تٔمِس استطاعت آسہِ کِہیٖنۍ، تیٚلہِ گوٚو پننہِ زیوِ سۭتۍ۔ فإن لم يستطع فبقلبه، اگر نہٕ استطاعت آسٮ۪س، تیٚلہِ گوٚو دِلہٕ سۭتۍ۔ وذلك أضعف الإيمان، اور یہِ چھُ ساروی کھۄتہٕ کمزور ایمان کہِ دِلس سۭتۍ رُکاوُن۔ گوٚو اس لیے اَتٮ۪ن فرمٲے رسول اللہ صلی اللہ علیہ وسلم مُنکر رُکاونٕکۍ ترٛےٚ مرتبہٕ۔ کٔژ؟ اکھ مرتبہٕ گوٚو کہِ اَتھٕ سۭتۍ رُکاوُن، اور دوٚیِم مرتبہٕ گوٚو زیوِ سۭتۍ رُکاوُن، اور ترٛیٚیِم مرتبہٕ کیٛاہ چھُ؟ دِلہٕ سۭتۍ رُکاوُن۔ اَتھٕ سۭتۍ کُس رُکاوِ؟ اَتھٕ سۭتۍ رُکاوِ سُہ، ییٚمِس دسترس آسہِ، یعنی ییٚمِس تَتھ پٮ۪ٹھ طاقت تہٕ قوت آسہِ۔ مثال، اگر اسلٲمی حکوٗمت آسہِ، تَتیُک حُکمران، یا یِم حُکمرانن مُقرر آسن کٔرمٕتۍ تَتھ خٲطرٕ نفر، اَتھٕ سۭتۍ ہٮ۪کن تِمے رُکٲوِتھ۔ یا گرس منٛز یُس گریُک زیُٹھ چھُ آسان، تٔمِس چھُنہ بچن پٮ۪ٹھ کنٹرول آسان، سُہ ہیٚکہِ تِمن اَتھٕ سۭتۍ رُکٲوِتھ۔ اگر تِم مثال وَنن، أسۍ وٕچھو فِلم، أسۍ وٕچھو ڈرامہ، أسۍ وٕچھو فلٲنۍ، یعنی تِم پَلو یِم بالکل کیٛاہ غلط چھِ شرعی اعتبار، سُہ کیٛاہ ہیٚکہِ تِمن اَتھٕ سۭتۍ رُکٲوِتھ؟ آو سمجھ؟ اور زیوِ سۭتۍ کُس رُکاوِ؟ ییٚمِس نہٕ یہِ دسترس آسہِ کِہیٖنۍ تہِ، لیکن تٔمِس آسہِ علم۔ تٔمِس کیٛاہ آسہِ؟ ہُمِس تہِ گژھِ گۄڈٕ علم آسُن، تٔمِس گژھِ نہ گۄڈٕ آسُن پتہ یہِ چھُ غلط۔ اس لیے زیوِ سۭتۍ رُکاوِ سُہ، ییٚمِس علم آسہِ۔ گوٚو سُہ چھُ علماہن ہٕنٛز اور طلاب علمن ہٕنٛز۔ گوٚو یَتھ مُتعلِق اَسہِ پتہ آسہِ، أسۍ رُکاووکھ۔ اگر اَسہِ پتہ چھُ یہِ چھُ غلط، أسۍ وَنو زیوِ سۭتۍ۔ بیٚیہِ سٕنٛدِس بچس پٮ۪ٹھ ما تُلو اَتھٕ، تٔمِس کیٛاہ وَنو؟ سٲنۍ کٲم چھِ، أسۍ دِمو تٔمِس دعوت۔ اور ترٛیٚیِم درجہٕ چھُ دِلہٕ سۭتۍ۔ دِلہٕ سۭتۍ کُس رُکاوِ؟ دِلہٕ سۭتۍ رُکاوِ ییٚمِس نہٕ ہۄے استطاعت چھِ کِہیٖنۍ اور نہ چھُ أمِس علمٕے، أمِس چھُنہٕ تَگان وَنُن تہِ کِہیٖنۍ تہِ۔ یہِ تھاوِ کم سے کم دِلس منٛز۔ دِلہٕ سۭتۍ رُکاوُن مطلب کیٛاہ گوٚو؟ كراهة للمنكر ونفوره منه۔ أمِس گژھِ مُنکرٕچ کراہت آسٕنۍ، أمِس گژھِ مُنکرٕچ نفرت آسٕنۍ۔ آوا سمجھ؟ گوٚو یِہوٚے چھُ، چھُنہ نفرت گژھان، أمِس گٔژھ نفرت گژھٕنۍ دِلس منٛز۔ مُنکرٕچ کیٛاہ گژھِ آسٕنۍ؟ نفرت۔ مثال کے طور پر اگر کُنہِ جایہِ، یہِ چھُ ابن رجب صٲب کران ذِکر جامع العلوم والحکمس منٛز، یہِ چھُ أکِس حدیثس منٛز تہِ اصلی آمُت اور سلفو تہِ کوٚرمُت چھُ یہِ بیان۔ وَنان اگر کُنہِ جایہِ مُنکر گوٚو اور تَتٮ۪ن ٲسۍ کینٛہہ نفر ٲسۍ تَتٮ۪ن، تِمن گٔے دِلس منٛز زبردست ناپسندیدگی، مگر تِمن ٲس نہٕ استطاعت رُکاونٕچ، تِم ٲسۍ پھسیمٕتۍ تَتھ سچویشنہِ منٛز۔ اور چھُنہ ٹھیٖک؟ اور دوٚیِم، یِمو گوٚو نا یہِ مُنکر، مٲنۍ تو گٮ۪وُن اوس کُنہِ جایہِ چلان یا کانٛہہ چیٖز، پتہٕ بوٗز بیٚیِس علاقس منٛز باقیو نفرو، ووٚنُکھ، "ہے، فلٲنۍ جایہِ چھُ گٮ۪وُن چلان۔" تِم وَنان، "ہے، کاش أسۍ تہِ آسہو۔" رۄب لیکھِ ہُمن کمن سۭتۍ؟ یِمو ووٚن نا أسۍ تہِ آسو، تِمن لیکھِ تِمنٕے سۭتۍ زن تہِ تِم تتٮ۪ن موٗجوٗد ٲسۍ۔ یِمو ناپسنٛد کوٚر، زن تہِ تِم تتٮ۪ن ٲسۍ۔ وٕچھ یہِ مُنکر۔ بیٚیہِ ییٚتٮ۪ن أمِس بیٚیہِ موقعہٕ آسہِ نا تھوٚد وۄتھنُک، یہِ وۄتھِ تتٮ۪ن، أمِس کوٚت چھُ؟ یہِ بیٚہہِ نہٕ تتٮ۪ن، یہِ وَنہِ، مےٚ چھِ دِلس منٛز نفرت تہٕ بیٚہمہٕ بہٕ مگر أتتھٕے۔ أمِس کیٛاہ چھُ نفرت مطلب کیٛاہ گوٚو؟ نفرت مطلب گوٚو یہِ ژَلہِ اَتٮ۪ن، یہِ بیٚہہِ نہٕ اَتھ جایہِ۔ اگر وٕنہِ یہِ، مطلب، مثال کے طور پر کُنہِ جایہِ آسو أسۍ اور اَتٮ۪ن یی کیٛاہ مُشُک، گنٛدٕ مُشُک یی کانٛہہ، سٲری کیٛاہ تھاوان؟ تھاوان نہ ٲسَس تھوٚپ، نَستہِ تھوٚپ، اَسہِ نہ گوٚژھ نہٕ یُن۔ اگر وۄنۍ زیادَے پَہم آسہِ، تِم کیٛاہ، تِم بیٚہن أتھی، تِم کیٛاہ کَرَن؟ تِم ژَلَن۔ اس لیے یِہوٚے چھُ، مُنکرٕچ نفرت گٔے یِہوٚے، یہِ بیٚہہِ نہٕ پوٚتُس اَتٮ۪ن۔ گوٚو یہِ چھُ اَتٮ۪ن اَسہِ تَران فِکرِ۔ گوٚو کم سے کم، گوٚو یِم چھِ ترٛےٚ درجہٕ، انکار الید، اَتھٕ سۭتۍ رُکاوُن، سُہ چھُ تِمَن خٲطرٕ یِمن سُہ اَتھُک طاقت آسہِ، اور دوٚیِم گوٚو زیٚوِ سۭتۍ، یِمن علم آسہِ، یِم زٮ۪و، زیٚوِ سۭتۍ آسن ہٮ۪کان ؤنِتھ، اور ترٛیٚیِم کیٛاہ گوٚو؟ دِلس منٛز کم سے کم، یعنی اَمہِ بۄن چھَنہٕ بیٚیہِ کانٛہہ لیول، دِلس منٛز گژھِ مُنکرٕچ نفرت أمِس آسٕنۍ۔ دِلس منٛز گژھِ مُنکرٕچ نفرت آسٕنۍ۔ گوٚو ٹھیٖک، یہِ فرموو اَتٮ۪ن۔ یہِ چھُ اَتٮ۪ن وٕچھِو، ابن باز صٲب کیٛاہ چھُ وَنان؟ ابن باز صٲب چھُ گۄڈٕ ابتداہس منٛز وَنان کہِ أمۍ کیٛاہ ووٚن؟ یعنی یِمن تہِ معرفت چھِ، تِمن چھِ پتہ کہِ کیٛاہ چھُ وٕنکیٚس حالات، کِتھ پٲٹھۍ چھُ بناو سِنگار اور باقٕے باقٕے بے حیٲیی کِتھ پٲٹھۍ چھِ پھٔہلان۔ اور اَمہِ پتہٕ ووٚن دوٚیِم چیٖز ابن باز صٲبن کہِ یُس سا یہِ بناو، یعنی زیب و زیٖنت اختیار کرٕنۍ، ہاں، یہِ ہسا چھُ تِمو مُنکراتو منٛز یِم عظیٖم چھِ اور یِم ظٲہِر چھِ، یِم أسۍ وٕچھان چھِ ظٲہِرن، اور بیٚیہِ چھُ یہِ رۄب سٕنٛدِ عذابُک سبب۔ کیٛازِ؟ ییٚلہِ یہِ چیٖز زیب و زیٖنت یی ظٲہِر کرنہٕ، اَمہِ سۭتۍ پھٔہلہِ بدکٲری تہِ، فحٲشی تہِ، حیا گژھِ سورُے ختم، اور تَمہِ سۭتۍ یی پتہٕ اللہ تعالیٰ سٕنٛدِ طرفہٕ عذاب۔ اور ترٛیٚیِم ووٚن پتہٕ ابن باز صٲبن، اس لیے اے مُسلمانو، وۄنۍ کھوٗژِو رۄبس۔ اس لیے پنٕنۍ یِم بیوقوٗف چھِ گرس منٛز، یِم شُرۍ وُرۍ چھِ، یِم نہٕ سونٛچ سمجھ چھِ تھاوان کِہیٖنۍ تہِ، نادان چھِ آسان، تِمن اَتھٕ رُکٲیِو۔ اور مردس چھُ آمُت اکھ دسترس دِنہٕ، پنٕنہِ خاندارنٮ۪ن کٔرِو سا اتھ مُتعلق۔ ییٚلہِ پانہٕ گۄڈٕ سُہ کرِ ہا، اگر پانس کانٛہہ غلطی تہِ آسہِ، توتہِ چھُ تٔمِس خاندارٮ۪ن رُکاوُن، لیکن سُے رُکایہِ نہٕ، أمِس غیرت آسہِ دیٖنس مُتعلق۔ گوٚو اوے ابن باز صٲب چھُ ونان، یہِ کٔرِو سا۔ پتہٕ فرموو اوے ابن باز صٲبن کہِ اگر نہ سا مُنکر تُہۍ رُکٲیِو، تیٚلہِ اگر رۄب سٕنٛدِ طرفہٕ عذاب یی، سُہ یی سارنٕے۔ اور پتہٕ کوٚرُکھ، یعنی پٔتمٮ۪ن بنی اسرائیلٕچ تہِ اتھ منٛز ذِکر آیات، ہاں، تِمن آیہِ لعنت کرنہٕ۔ کیٛازِ؟ وجہ کیٛاہ گوٚو؟ وجہ گوٚو تِم ٲسۍ نہٕ مُنکر رُکاوان کِہیٖنۍ تہِ۔ اور پتہٕ آو وننہٕ امہِ پتہٕ رسول اللہ علیہ الصلوۃ والسلام فرموو، اگر نہٕ تۄہہِ یہِ چیٖز کوٚروٕ کِہیٖنۍ، تۄہہِ تہِ ہسا گژھیو تی، یِتھ پٲٹھۍ تِمن کٔر رۄبن لعنت، اللہ تعالیٰ کرِ تۄہہِ تہِ سُے معاملہٕ۔ وٕچھ نا، گوٚو یہِ آو ابتدٲیی، وٕنہِ پوٚر نہٕ اَسہِ ہُتھ مُتعلِق کینٛہہ کہِ کیٛاہ چھُ اَتھ منٛز آمُت، لیکن یہِ چھُ اَسہِ ابن باز صٲب ابتداہَس منٛز وَنان کہِ یہِ چھِ اَسہِ ذِمہٕ دٲری۔ اگر نہٕ أسۍ یہِ ذِمہٕ دٲری پننہِ پننہِ لیولہِ اعتبار، یعنی پوٗرٕ کرو کِہیٖنۍ تہِ، تیٚلہِ چھِ اَسہِ پکڑ۔ اللہ تعالیٰ دِیِن نجات، اللہ تعالیٰ دِیِن اَسہِ پانہٕ تہِ اَتھ پٮ۪ٹھ عمل کرنُک توفیٖق اور باقین تہِ۔ اَسہِ بنٲیِن اللہ تعالیٰ صالح اور بیٚیہِ بنٲیِن اَسہِ اللہ تعالیٰ مُصلح، یعنی پانہٕ تہِ بنٲوِن رُت اور باقین ہٕنٛدِ خٲطرٕ بنٲوِن رُتُک سبب۔ آمین یا رب العالمین۔ اوٚتام تام آوا سمجھ؟ امہِ پتہٕ فرماوان چھُ، ونان، وقد امر اللہ سبحانہ فی کتابہ الکریم، ونان اللہ تعالیٰ ہن ہسا دیُت حکم پننہِ اتھ خٲر واجنہِ کتابہِ منٛز، قرآنس منٛز۔ کمیُک حکم دیُتُن؟ بتحجب النساء، کہِ زنہِ کٔرِن سا حجاب اختیار، زنہِ کٔرِن سا پردٕ اختیار۔ ولزومہن البیوت، اور بیٚیہِ دیُتُن حکم کہِ زنہِ گژھن گرے پنٕنۍ لازم رٹٕنۍ، بغیر ضرورت گژھن نہٕ گرو منٛز نٮ۪بر نیرٕنۍ۔ وحذر من التبرج، اور بیٚیہِ کھوژنٲے اللہ تعالیٰ ہن کمہِ نِش؟ تبرج نِش۔ سُہ ووٚن مےٚ تۄہہِ گۄڈے، تبرج کیٛاہ گوٚو؟ سُہ چیٖز، سۄ زیٖنت یۄس رۄبن فرموو چھُپٲیِو سا، سۄ ظٲہِر کرنہٕ نِش کھوژنٲے اللہ تعالیٰ ہن۔ والخضوع بالقول، اور بیٚیہِ کمہِ نِش کھوژنٲوِن؟ کہِ کتھِ کلامس منٛز نرمی پٲدٕ کرٕنۍ، نرم و نازُک کلام کرُن، للرجال، کمن برونٛٹھ کنہِ؟ مردس سۭتۍ یُتھ یہِ کرِ کتھ، یہِ کرِ نرم کلام۔ صیانة لهن عن الفساد، کیازِ کوٚر رۄبن یہِ؟ تِمن بچاونہٕ خٲطرٕ فساد نِش۔ وتحذيرا لهن من أسباب الفتنة، اور تِمن کھوژناونہٕ خٲطرٕ فتنہٕ کیو اسبابو نِش۔ تۄہہِ آو سمجھ؟ گوٚو رۄبن کوٚر اوے منع۔ رۄبن فرموو کہِ زنہِ کٔرِن سا پردٕ اختیار، اور رۄبن فرموو کہِ تِم رٔٹِن سا گرے پنٕنۍ لازم، گرو منٛز مہٕ ٲسِو زیادٕ نیران کینٛہہ۔ اور بیٚیہِ کوٚر رۄبن کیٛاہ؟ رۄبن کھوژنٲوۍ أسۍ کمہِ نِش؟ تبرج نِش، سۄ زیٖنت کرٕنۍ ظٲہِر یۄس رۄبن منع کوٚرمُت چھُ۔ اور بیٚیہِ کمہِ نِش کھوژنٲوِن؟ کہِ مردن خٲطرٕ مہ سا ٲسِو پننہِ آواز نرم کران کِہیٖنۍ تہِ۔ یہِ کیٛازِ کوٚر رۄبن؟ یہِ چھُ پروٹیکشن کمہِ نِش؟ فساد نِش اور فتنہٕ کیو اسبابو نِش۔ أمِس ترِ نہٕ فِکرِ، یہِ آسہِ فتنس منٛز تہِ گوٚمُت یا فتنس منٛز تہِ گٔمٕژ، أمِس آسہِ نہٕ خبر کِہیٖنۍ۔ فقال سبحانہ، اللہ تعالیٰ فرماوان چھُ، یا نساء النبی، اے نبی صلی اللہ علیہ وسلم ہٕنٛدیو گرٕ واجنیو، امہات المؤمنین، لستن کأحد من النساء، تُہۍ نسا چھِو نہٕ باقین زنیو منٛز کٲنٛسہِ أکۍ سٕنٛدۍ پٲٹھۍ۔ یعنی تۄہہِ چھُو تھوٚد مقام، تُہۍ چھِو رول ماڈل، تُہۍ چھِو باقین خٲطرٕ آیڈیل، باقٕے چھِو تۄہہِ فالو کران، ہاں؟ لستن کأحد من النساء، ان اتقیتن، اگر تُہۍ، ان اتقیتن فلا تخضعن بالقول، اگر تُہۍ پٔزۍ پٲٹھۍ تقویٰ واجنہِ چھِو، اگر تُہۍ پرہیزگار زنہِ چھِو، فلا تخضعن بالقول، پنٕنۍ آواز مہٕ کٔرِو، پنٕنۍ کتھ مہٕ کٔرِو نرم، نرمی سان، نرم و نازُک آواز مہٕ کٔرِو کینٛہہ۔ امہِ سۭتۍ کیٛاہ گژھِ؟ فیطمع الذی فی قلبہ مرض، پس تٔمِس گژھِ طمع پٲدٕ دِلس منٛز، ییٚمہِ سٕنٛدِس دِلس منٛز مرض آسہِ، بٮ۪مٲرۍ آسہِ، شہوتن ہٕنٛز بٮ۪مٲرۍ آسہِ، تٔمِس باسہِ کہِ یُتھُے أمۍ نرم مےٚ کتھ کٔر، کہِ یہِ ہسا چھُ مائل مےٚ کُن۔ وقلن قولا معروفا، معروف کتھ کٔرِو، یعنی سیوٚد، صحیح، یعنی نارمل اندازس منٛز کٔرِو کتھ۔ اگر تۄہہِ کتھ کرنٕچ ضروٗرت چھو، نارمل اندازس منٛز۔ وقرن فی بیوتکن، اور پننٮ۪نٕے گرن منٛز کٔرِو سا قرار، پننٮ۪نٕے گرن منٛز ٹھٔہرِو۔ ولا تبرجن تبرج الجاہلیۃ الاولیٰ، تمہِ پرٛانہِ جاہلیتٕکۍ پٲٹھۍ، یِتھ پٲٹھۍ تِم زنہِ آسہٕ کران، تِتھ پٲٹھۍ مہٕ کٔرِو پنٕنۍ زیٖنت ظٲہِر، تِتھ پٲٹھۍ مہٕ کٔرِو کینٛہہ۔ پتہٕ، وَأَقِمْنَ الصَّلَاةَ، اور نماز کٔرِو قائم، وَآتِینَ الزَّکَاةَ، اور زکوٰۃ کٔرِو ادا، وَأَطِعْنَ اللَّهَ وَرَسُولَهُ، اطاعت کٔرِو اللہ تعالیٰ سُنٛد اور تٔمۍ سٕنٛدِس رسول سُنٛد صلی اللہ علیہ وسلم۔ اَمہِ پتہٕ چھِ پتہٕ برونٛٹھ کُن تہِ یہِ آیت۔ پتہٕ چھُنہ لیکھان الآیہ، الآیہ مطلب گوٚو، یعنی اکملوا الآیہ، یہِ آیت کٔرِو سا مکمل۔ لیکن أسۍ پرو موضع الشاہدس سۭتۍ، ییٚلہِ توٚتام اَسہِ اَتھ منٛز یِم، یعنی یہِ چھُ اَسہِ تران فکرِ۔ نتہٕ چھِ اَمہِ پتہٕ تہِ آیت، ہاں؟ وٕچھتو تُہۍ کیٛاہ چھُ اَتھ منٛز۔ چھَنہ یہِ آیت وۄنۍ؟ گوٚو یہِ چھُ وَنان ابن باز صٲب رحمتہ اللہ علیہ کہِ ابن باز صٲبن کیٛاہ ووٚن؟ اللہ تعالیٰ ہن ہسا دیُت زَنٮ۪ن حُکُم کہِ تُہۍ کٔرِو سا پردٕ۔ اللہ تعالیٰ ہن ہسا دیُت زَنٮ۪ن حُکُم کہِ گرٕ رٔٹِو سا لٲزِم۔ اللہ تعالیٰ ہن ہسا دیُت زَنٮ۪ن منع کوٚرنکھ کہِ بناو سِنگار مہٕ کٔرِو، زیب و زیٖنت مہٕ کٔرِو تِتھ پٲٹھۍ ظٲہِر، یِتھ پٲٹھۍ جاہلیتس منٛز تِم زَنہِ آسہٕ کران۔ مگر ییٚلہِ أسۍ آیت چھِنہ وٕچھان، یہِ کَمن خطاب؟ یعنی یا نساء النبی، اے نبی صلی اللہ علیہ وسلم سٕنٛزو گرٕ واجنیو۔ کانٛہہ وَنہِ ہے یہِ نہ چھُ یی نہٕ سارنٕے خٲطرٕ، یہِ چھُ تِمنٕے خٲطرٕ۔ بیٚیہِ فرمونکھ رۄبن، تُہۍ چھِو نہٕ باقین ہٕنٛدۍ پٲٹھۍ۔ لیکن ابن باز صٲبن دِژ یہِ آیت، ہاں، دلیل، لیکن یہِ کرِ بۄن کُن۔ ابن باز صٲبس چھُنہ پتہ کہِ اتھ متعلق چھِ اشکال أڑۍ کران پٲدٕ، تِم چھِ ونان یہِ چھَنہٕ سارنٕے خٲطرٕ۔ وٕچھِو، تَتھ چھُ بۄن کُن لیکھان، فرماوان، نہى سبحانہ فی هذه الآیہ، یتھ آیتہِ منٛز ہسا کوٚر اللہ تعالیٰ ہن منع نساء النبی الکریم۔ کمن کوٚرُن منع؟ نبی کریم صلی اللہ علیہ وسلم ہٕنٛدٮ۪ن ازواج مطہراتن۔ امہات المؤمنین، یِم مومنن ہٕنٛزٕ ماجہِ چھےٚ۔ وہن من خیر النساء واطہرہن، اور تِم آسہٕ، وٕچھِو، تِم کیٛاہ آسہٕ؟ رۄبن کوٚر تِمن منع، حالانکہ تِم چھِ زَنیو منٛز ساروی کھۄتہٕ بہتریٖن اور ساروی کھۄتہٕ پاک۔ کمہِ نِش چھِ تِم پاک؟ عن الخضوع بالقول للرجال، کہِ تِم کیٛاہ کرن؟ نرم پٲٹھۍ کتھ مردن سۭتۍ۔ تِم ما کرہن یہِ؟ تِم کرہن نہٕ، لیکن رۄبن کوٚر توتہِ تِمن کیٛاہ؟ منع۔ تۄہہِ سمجھ؟ تِم کرہن نہٕ یہِ چیٖز کینٛہہ، لیکن رۄبن کیٛاہ کوٚر؟ تہٕ یعنی اگر آز چھِنہ کٲنٛسہِ کران نصیحت، اگر تُہۍ کٲنٛسہِ ؤنِو، اگر بہٕ تۄہہِ وَنو، مےٚ چھُ پتہ تُہۍ چھِو نہٕ اَپُز وَنان، وۄنۍ زَن کرٕ بہٕ تۄہہِ نصیحت، وَنو کہِ اَپُز مہٕ ؤنِو، مطلب تۄہہِ منٛز آسہِ واریاہن ہُنٛد جواب، أسۍ کَتہِ چھِ اَپُز وَنان؟ مےٚ کَتہِ ووٚن کہِ تُہۍ چھِو نہٕ اَپُز وَنان؟ یہِ چھِ نصیحت۔ آ سمجھ؟ یِتھے پٲٹھۍ بہٕ زَن وَنہٕ کہِ اے، بدکٲری ہٕنٛدٮ۪ن اسبابن کُن مہٕ گٔژھِو، تُہۍ ؤنِو، أسۍ کَتہِ چھِ گژھان؟ چھا؟ اس لیے یِتھ پٲٹھۍ چھُنہٕ معاملہٕ آسان۔ رۄبن فرموو، یا ایھا النبی اتق اللہ، اے نبی صلی اللہ علیہ وسلم، اللہ تعالیٰ ہس کھوٗژِو، اللہ تعالیٰ سٕنٛز پرہیزگٲری کٔرِو اختیار۔ یعنی تِمن ٲسۍ نہٕ، ساروی کھۄتہٕ تقوی وول کُس چھُ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو اس لیے تِمو ما ووٚن یہِ، نعوذ باللہ من ذلک، تِم ما وَنہٕ ہن کہِ بہٕ چھُس تقوی اختیار کران، مےٚ کیٛازِ آو بیٚیہِ وَننہٕ؟ گوٚو یہِ گوٚژھ نہٕ معاملہٕ آسُن۔ وۄنۍ اَتٮ۪ن کیٛاہ چھُ توٚر فِکرِ؟ گوٚو رۄبن دیُت کمن؟ منع کوٚر اللہ تعالیٰ ہن امہات المؤمنینن، یِم ساروی کھۄتہٕ بہتریٖن چھِ زَنیو أنٛدرٕ، اور تِم چھِ ییٚمہِ نِش پاک کہِ تِم کیٛاہ کرہن؟ نرم کلام مردو منٛز کٲنٛسہِ سۭتۍ۔ وَنان خضوع القول کیٛاہ گوٚو؟ وهو تلین القول وترقیقه۔ خضوع القول گوٚو کتھ کرٕنۍ کیٛاہ؟ نرم، اور کتھ بڑٕ زٲوِج کرٕنۍ، پنٕنۍ آواز سجاوٕنۍ مردس سۭتۍ کتھ کرنہٕ وِزِ۔ اور یہِ چھُ بوٚڑ فتنہٕ آسان۔ چھُنہ ییٚمہِ ساتہٕ مِکسڈ گیدرِنٛگٕس آسان، مثال کے طور پر، چھُنہ آسان کلاس، آن لاین کلاسز آسان، زوٗم کلاسز آسان اور باقٕے، تَتہِ چھِنہ پَتہٕ لٔڑکہٕ تہِ آسان اور کورِ تہِ آسان۔ بہٕ چھُس وَنان، اَکھ گوٚو ہُم درس، مثال، أسۍ اوس اوترٕ کورس چلان، أسۍ ٲسۍ تَتھ منٛز، یُتھُے لٔڑکَن اوس اَکھ، أکۍ گۄڈٕنِکہِ دۄہ گٔیو کیٛاہ تام، کٔمۍ تام بٔچی کَریو سوال۔ لٔڑکہٕ ٲسۍ کَران سوال آڈیوَس منٛز اور کورِ کَتھ منٛز ٲس کَران؟ ہُتھ منٛز، چیٹَس منٛز۔ اور بیٚیہِ، یعنی مےٚ چھِ اَتھ مُتعلِق کیسز تہِ بوٗزمٕتۍ، مطلب، بٔچی اَکھ چھِ، تٔمِس اوس ہنٛگہٕ تہٕ منٛگَے لوٚگمُت کانٛہہ کُس تام لٔڑکہٕ پَتہٕ۔ کَمہِ موٗجوٗب؟ کلاسَس منٛز ٲسۍ نا تِم زوٗم کلاسَس منٛز آسان دِوان، تہٕ یُتھُے انگریزیُک اوس تِمَن یہِ، پَتہٕ ووٚنُکھ تٔمِس، یہِ بٔچی آسہِ ہا گوٚمُت، ہے، ژٕ پَر سا۔ تٔمۍ پوٚر نا، تٔمِس آسہِ ہا پروننسیشن آسہِ ہا تٔمِس بَڑٕ اَصٕل، اور بیٚیہِ ٲس تٔمۍ، ہاں، کٲنٛسہِ چھَنہ آسان نیچرلی سۄ آواز تِژھٕے، ہُہ گوٚو تہٕ آوازِ سۭتی مٲیِل۔ تٔمۍ ٲس نہٕ نَتہٕ وٕچھمٕژ سۄ۔ گوٚو، یِم چیٖز چھُ تھاوُن خیال۔ گوٚو، مرد، یعنی مردن چھُ زیادٕ میلان آسان کمن کُن؟ مستوراتن کُن۔ اس لیے یہِ چھُ بیٚیہِ رۄب فرماوان۔ رۄب فرماوان چھُ ازواج مطہراتن کہِ یِم ہسا پننہِ آواز مہٕ کٔرِو نرم۔ یہِ چھُ تھاوُن خیال۔ ییٚلہِ تُہۍ، مطلب، اگر سوال تہِ آسہِ کرُن، سُہ کیٛاہ چھُ کرُن؟ اصل سیوٚد آوازِ منٛز۔ چھُنہ ٹھیٖک؟ یِتھ پٲٹھۍ چھُ، یہِ اوس وَنان شیخ سلیمان الرحیلی صٲب، نتہٕ کیٛاہ، یَتھ چھُ پننٮ۪ن یِمن محارمن تھی کرناوُن، محارمن اَتہِ کرناوُن، نتہٕ کیٛاہ چھُ؟ نتہٕ ییٚلہِ أمِس ضروٗرت باسہِ کرنُے ہسا چھُنہٕ، تیٚلہِ کیٛاہ گوٚو؟ تیٚلہِ گوٚو کرُن بالکل سُہ، مطلب، ٹُو the point کتھ کرٕنۍ۔ چھُنہ، اَمیُک چھُ تھاوُن خیال أکِس اِنسانَس۔ بلکہِ اَکہِ ساتہٕ اوس کٔمۍ تام سوال کوٚرمُت، مےٚ آسہِ ووٚنمُت اَمہِ برونٛٹھ تہِ، تہٕ تٔمۍ آسہِ ہا فون کوٚر نا تٔمۍ اورٕ، مےٚ ما چھِ پتہ وۄنۍ یہِ کُس نمبر چھُ، اَن نون نمبر، مےٚ کوٚر پوٚتُس واپس یورٕ۔ تہٕ سُہ اوس تورٕ کُس تام بٔچی، تٔمۍ ووٚنُن یہِ، مےٚ ووٚن تٔمِس، تۄہہِ اوسوٕ فون کوٚرمُت، ووٚنُن، یَتھ کیٛاہ وَنان، مےٚ چھِنہٕ وۄنۍ ییٚتٮ۪ن گَرِکۍ کِہیٖنۍ تہٕ بہٕ کَرٕ تَمہِ وِزِ، ییٚلہِ مےٚ گَرِکۍ آسَن ییٚتہِ۔ ٹھیٖک چھُ، یہِ چھُ اَصٕل چیٖز۔ اَتھ چھِ وَنان پروٹیکشن۔ یعنی شیطان، ییٚمہِ ساتہٕ زٕ آسَن خلوتَس منٛز، یہِ تہِ چھِنہ خلوت، ترٛیٚیِم آسہِ أمِس اَتھ منٛز شیطان۔ گوٚو، اَمہِ لحاظہٕ یہِ چھُ تھاوُن کیٛاہ؟ خیال اَمیُک۔ گوٚو، اَتٮ۪ن وَنان کیٛاہ؟ اللہ تعالیٰ ہن ہسا کوٚر منع کمن؟ ازواج مطہراتن، نبی صلی اللہ علیہ وسلم ہٕنٛدٮ۪ن خاندارنٮ۪ن، امہات المؤمنینن، کہِ مردن خٲطرٕ مہ سا کٔرِو، حالانکہ تِم آسہٕ پاک، تِم کرہن نہٕ یہِ چیٖز۔ کیازِ ونان؟ لئلا یطمع فیہن من فی قلبہ مرض شہوۃ، شہوتِ زنا۔ ییٚمِس ہسا بدکٲری ہٕنٛدِ شہوتُک بٮ۪مٲرۍ چھِ دِلس منٛز، تٔمِس گوٚژھ نہٕ طمع پٲدٕ گژھُن۔ ویظن، اور سُہ کرِ گُمان، انہن یوافقنہ علی ذلک، اور سُہ کرِ گُمان پننہِ جایہِ کہِ یِم ہسا چھِ مےٚ شاید موافقت تھاوان، یِمو کٔر مےٚ سۭتۍ نرمی سان کتھ، اس لیے یِم چھِ تیٚلہِ مےٚ کُن مٲیِل۔ واریاہ کیسز اگر تُہۍ وٕچھِو، یِم چھِنہ آسان ججمنٹس یا باقٕے آسان کورٹ ججمنٹس آسان، تَتھ منٛز چھِ آسان پوٚتُس یہِ چیٖز تہِ لیکھِتھ، یُتھُے اللہ تعالیٰ بچٲوِن چھُنہ کٲنٛسہِ سۭتۍ، یعنی غلط معاملہٕ یِوان کرنہٕ کٲنٛسہِ زَنہِ سۭتۍ۔ پَتہٕ چھُ سُہ مرد وَنان ریٖزن، مثال واریاہو مردو ووٚن ریٖزن، ہے أمۍ ہسا کٔر اَسہِ نرمی سان اورٕ کَتھ، اَسہِ ووٚن کہِ نعوذ باللہ من ذالک، یہِ تہِ چھا اَمہِ خٲطرٕ تیار؟ آ سمجھ، یہِ کَتہِ؟ ٹھیٖک چھُ، تٔمِس زَنہِ چھُ الگ حُکمٕے، ژےٚ چھے نہٕ نرمی سان کَتھ کَرٕنۍ کِہیٖنۍ، لیکن مردس خٲطرٕ چھُنہٕ یہِ چیٖز جٲیِز بناوان ژٕ کَرَکھ کانٛہہ چیٖز، لیکن شیطان چھُ أمِس اَپٲری یِوان۔ گوٚو شیطانَس چھُنہٕ موقعہٕ دیُن، شیطانَس گوٚو نرمی سان چھَنہٕ، یہِ حظ یہِ سُہ نرم و نازُک آوازِ منٛز کَرِ یہِ کَتھ، گوٚو رۄبَن، کیٛازِکہِ تٔمِس نفرَس ییٚمِس دِلَس منٛز گۄڈَے یِہوٚے بٮ۪مٲرۍ آسہِ، تٔمِس گژھِ اَمہِ سۭتۍ، سُہ وَنہِ شاید ہسا چھِ یہِ تہِ مےٚ موافقت اورٕ کَران۔ اچھا، وَأَمَرَ بِلُزُومِهِنَّ الْبُيُوتَ، اور بیٚیہِ دیُتنکھ حُکُم کہِ گرٕ کیٛاہ رٔٹِو لازم۔ وَنَهَاهُنَّ عَنْ تَبَرُّجِ الْجَاهِلِيَّةِ، وَنَهَاهُنَّ عَنْ تَبَرُّجِ الْجَاهِلِيَّةِ، اور بیٚیہِ کوٚرنکھ منع کَمہِ نِش؟ جاہلیت کہِ تبرج نِش کوٚرنکھ منع۔ تبرج ووٚن نا اَسہِ گۄڈٕنیتھٕے، بناو سِنگار، زیٖنت اظہار کرُن۔ سُہ کیٛاہ گوٚو؟ وَهُوَ إِظْهَارُ الزِّينَةِ وَالْمَحَاسِنِ، یعنی سۄ کیٛاہ گٔے؟ سۄ گٔے زیٖنت اظہار کرٕنۍ۔ اور یعنی محاسن گوٚو یِم أمِس کیٛاہ خوٗبصوٗرت جایہِ چھِ آسان جسمٕچ، كالرأس، کلہٕ کری ظٲہِر، والوجه، بُتھ، والعنق، گردن، والصدر، اور گردنہِ بۄن کُن سیٖنہٕ، والذراع، اور یِم نرِ۔ چھِنہ نرِ تھاوان آز ہاف سلیٖوز، اور آز چھِ یِوان سلیٖو لیس لاگان، ہا؟ تہٕ والساق، اور پِنڈلی، پِنڈلی مطلب گوٚو گۄڈٕ ہیوٚر تھاوِ یہِ۔ یِم چھِنہ پَتہٕ زیادَے، یہِ چھُ پَتہٕ کھۄر تہِ چھُنہٕ أمِس تھاوٕنۍ نٔنۍ کِہیٖنۍ۔ وۄنۍ چھَنہٕ کَتھٕے کہِ آز کیٛاہ چھُ آسان؟ آز چھِ آسان یعنی زنٛگہٕ تہِ آسان نَنہِ۔ چھُنہ اکبر الہ آبادیَن اوس ووٚنمُت تَمہِ ساتہٕ، ووٚنُن ہے، مےٚ ہسا وٕچھ کینٛہہ زَنہِ، تَتھ اِشارُک مطلب چھُ یِہوٚے، مےٚ وٕچھ کینٛہہ زَنہِ وَتہِ پَکان، تِم آسہٕ بے پردٕ۔ مےٚ ووٚن تِمَن، ووٚنمَکھ، ژٕ کَتہِ، سُہ پردٕ اوسُے تۄہہِ بٕتھِس، سُہ کَتہِ تھوٚوُ؟ تِمو ووٚن، اَسہِ ترٛوو یہِ، سُہ پیوٚو مردَن ہِنٛدٮ۪ن أچھَن پٮ۪ٹھ۔ سُہ پیوٚو مردَن ہِنٛدٮ۪ن، ییٚلہِ تِمَن مردَن أچھَن چھُ پردٕ پٮ۪وان، تِمَن چھُنہٕ پَتہٕ بوزنہٕ یِوان کِہیٖنۍ کہِ سانہِ مستوٗرات کِتھ پٲٹھۍ چھِ پَکان۔ تی اگر مرد چھِ آز تھاوان گۄڈو بۄن یَزار، تِمَن اگر وَنو، تۄہہِ کیٛازِ گۄڈو بۄن یَزار؟ تِم کیٛاہ وَنان؟ ہے، سُہ تھوٚو زَنیو وۄنۍ ہیوٚر۔ تۄہہِ سمجھ یِوان؟ گوٚو غرض چھُ، یعنی یِہوٚے چھُ اَسہِ مسلہٕ گوٚمُت۔ گوٚو رۄبَن فرموو کہِ جاہلیتُک تبرج مہ سا کٔرِو، یِم چیٖز مہٕ کٔرِو، یِم محاسن مہٕ کٔرِو ظٲہِر کینٛہہ۔ چھُنہ ٹھیٖک؟ ساروی، یعنی شریعتس منٛز چھُ آمُت کہِ کھۄر تھٲیِو سا چھُپٲوِتھ۔ کھۄر چھا زیادٕ خوٗبصوٗرت آسان کِنہٕ بُتھ؟ بُتھ چھُنہ آسان، اس لیے اَمہِ تَل تہِ چھُ اَسہِ تَران فِکرِ کہِ ییٚلہِ یَتھ شریعتس منٛز کھۄر چھُپاونُک حُکُم آو، تَتھ منٛز کیٛازِ آسہِ نہٕ آمُت بُتھ چھُپاونُک؟ وَنان لما فی، یا ونحو ذلک من الزینہ، یِتھے پٲٹھۍ زیٖنتٕکۍ باقٕے چیٖز، لما فی ذلک من الفساد العظیم، کیٛازِ اَتھ منٛز چھُ عظیٖم فساد، بوٚڑ فساد، والفتنۃ الکبیرہ، اور بوٚڑ فتنہٕ، وتحریک قلوب الرجال الی تعاطی اسباب الزنا، اور بیٚیہِ چھُ یہِ دِلن، مردن ہٕنٛدٮ۪ن دِلن حرکتس منٛز اَنان، تِم چھِ پتہٕ تِم اسباب اختیار کران، یِم بدکٲری کُن پتہٕ نِوان چھِ۔ چھُنہ، یہِ چھُ تِمو اسبابو منٛز اکھ سبب چھُ یِہوٚے۔ اور اَسہِ چھُنہٕ کٲنٛسہِ ایکسپلین کرنٕچ ضوٚرتھ کینٛہہ۔ اَسہِ چھُ پوٚرمُت کلمہٕ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، اَسہِ چھُ تٔتھۍ مُطٲبِق پکُن۔ اَسہِ چھُنہٕ اپالوجیٹک بنُن کینٛہہ، وۄنۍ کِتھ کٔنۍ کرو أسۍ بیٚیِس کٲنٛسہِ ایکسپلین؟ اَسہِ چھُنہٕ ایکسپلین کرُن کینٛہہ، أمِس پٔزۍ پٲٹھۍ آسہِ نا سمجھُن، سُہ سمجھِ پانے۔ اَسہِ چھُنہٕ کٲنٛسہِ جواب دیُن بیٚیہِ کٲنٛسہِ، اَسہِ چھُ جواب دیُن رۄبَس برونٛٹھ کَنہِ قیامتُک دۄہ۔ اَسہِ فرمایہِ رۄب، اَسہِ گژھو تَمہِ ساتہٕ سوالَس جواب ہٮ۪کٕنۍ، وَن سا ژےٚ کیٛازِ کٔرٕتھ فلٲنِس سۭتۍ نرمی سان کَتھ؟ تَتھ کیٛاہ چھُ جواب؟ وٕچھتو تُہۍ وۄنۍ، آوا سمجھ یہِ آیت؟ وٕچھِو وۄنۍ۔ وۄنۍ چھُ دِوان ابن باز صٲب ریٖزن، یعنی یہِ نسا چھَنہٕ تِمنٕے یوت خٲطرٕ۔ وٕچھِو تُہۍ۔ وَنان، وَإِذَا كَانَ اللَّهُ سُبْحَانَهُ يُحَذِّرُ أُمَّهَاتِ الْمُؤْمِنِينَ۔ وَنان، ییٚلہِ ہسا اللہ تعالیٰ کھوژناوان چھُ اُمہات المؤمنیٖنن، مِنْ هَذِهِ الْأَشْيَاءِ الْمُنْكَرَةِ، یِمو مُنکر چیٖزو نِش چھُ رۄب کھوژناوان، یہِ مہ سا کٔرِو، مَعَ صَلَاحِهِنَّ، حالانکہ تِم کیٛاہ آسہٕ؟ رٕژٕ، تِہُنٛد رُت آسنہٕ باوجوٗد، وَإِيمَانِهِنَّ، تِہُنٛد یعنی ایٖمان آسنہٕ باوجوٗد، تِہُنٛد ہیوٗ ایٖمان آسہِ ہا کٲنٛسہِ آز؟ وَطَهَارَتِهِنَّ، اور تِہُنٛد پاک آسنہٕ باوجوٗد چھُ رۄب تِمن کھوژناوان یِمو چیٖزو نِش۔ فَغَيْرُهُنَّ أَوْلَىٰ، یِم تِمو بغٲر باقٕے زَنہِ آسَن، تِم چھِ زیادٕ اَمیُک حق تھاوان، تِم گژھن کھوژنہِ۔ وَأَوْلَىٰ بِالتَّحْذِيرِ وَالْإِنْكَارِ وَالْخَوْفِ عَلَيْهِنَّ، تِم چھِ زیادٕ حق تھاوان، تِم گژھن کھوژناونہٕ یِنۍ، تِمن گوٚژھ اِنکار یُن کرنہٕ، اور تِم گژھن کھوژٕنۍ، تِمن پٮ۪ٹھ گوٚژھ خوف آسُن اَمیُک، مِنْ أَسْبَابِ الْفِتَنِ، کَمہِ نِش؟ فتنہٕ کیو اسبابو نِش۔ عَصَمَنَا اللَّهُ وَجَمِيعَ الْمُسْلِمِينَ مِنْ مُضِلَّاتِ الْفِتَنِ، وَنان اللہ تعالیٰ بچٲوِن اَسہِ تہِ اور بیٚیہِ تمام مُسلمانن یِمو گُمراہ کرن والیو فتنو نِش۔ تۄہہِ آو سمجھ گۄڈٕنیُک ریٖزن؟ یہِ آوا سمجھ کِنہٕ کِہیٖنۍ؟ ییٚلہِ ازواج مطہراتن منع آو امہِ یِمو چیٖزو نِش، ہے بناو سِنگار مہ سا کٔرِو کِہیٖنۍ، زیب و زیٖنت مہ کٔرِو ظٲہِر کِہیٖنۍ، کلام مہ کٔرِو نرم کِہیٖنۍ، حالانکہ تِم آسہٕ صالح، تِہنٛدِس صلاحس واتہِ نہٕ، تِہنٛدِس ایٖمانس واتہِ نہٕ کٕہٕنۍ، تِہنٛدِس پٲکی واتہِ نہٕ۔ رۄبن کوٚر تِمن منع۔ وۄنۍ یِم تِمن بغٲر باقٕے زنہِ چھِ، تِم چھِ امہِ کھۄتہٕ زیادٕ حق تھاوان، یعنی أسۍ ونو، یعنی اربہٕ بوٚدُے ٹایمٕز حق چھِ تِم تھاوان کہِ تِمن چھُ امہِ نِش منع۔ آوا سمجھ گۄڈٕنیُک ریٖزن؟ توے أنۍ ابن باز صٲبن یہِ آیت۔ دوٚیِم، وَنان، وَيَدُلُّ عَلَىٰ عُمُومِ الْحُكْمِ۔ وٕچھِو وۄنۍ تُہۍ، یعنی یَتھ پٮ۪ٹھ اوس، بہٕ اوسُس یوٗٹیوٗبَس پٮ۪ٹھ اَکہِ ساتہٕ وٕچھان اَکھ لیکچَر، سۄ ٲس اَکھ زٔنۍ، US منٛز ٲس سۄ، خبر تٔمِس کیٛاہ اوس ناو، بہٕ ہاوہو نہٕ تۄہہِ اگر مےٚ ناو آسہِ ہا پَتہ۔ سۄ ٲس وَنان، ہے، یِمَن نہ سا چھُنہٕ تفسیٖرٕے توٚرمُت فِکرِ۔ پٔرمٕژ لیٚچھمٕژ زٔنۍ ٲس، غالباً PhD اوس تٔمۍ کوٚرمُت۔ اَتھ نہ سا چھُنہٕ، یہِ چھُ تِمَن ازواجِ مطہراتَن خٲطرٕ اور باقٕے باقٕے چیٖز۔ تُہۍ وٕچھِو، دوٚیِم کیٛاہ چھُ وَنان، وَيَدُلُّ عَلَىٰ عُمُومِ الْحُكْمِ لَهُنَّ وَلِغَيْرِهِنَّ قَوْلُهُ سُبْحَانَهُ فِي هَذِهِ الْآيَةِ۔ اور دوٚیِم چیٖز یُس اَسہِ اَتھ پٮ۪ٹھ رہنمٲیی کران چھُ کہِ یہِ حُکُم ہسا چھُ اکھ ازواجِ مطہراتن تہِ اور باقین تہِ۔ اَتھ پٮ۪ٹھ چھُ اللہ تعالیٰ سُنٛد یہِ قول اَتھ آیتہِ منٛز۔ رۄبن کیٛاہ فرموو برونٛٹھ کُن؟ وَأَقِمْنَ الصَّلَاةَ وَآتِينَ الزَّكَاةَ وَأَطِعْنَ اللَّهَ وَرَسُولَهُ۔ بیٚیہِ کٔرِو نماز قائم، بیٚیہِ دِیِو زکوٰۃ اور بیٚیہِ کٔرِو اطاعت رۄبہٕ سٕنٛز تہٕ بیٚیہِ رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز۔ اگر تِم ونن، ہُم ونن واجنہِ، ونن، یِم چھِ ہُمنٕے یوت خٲطرٕ، تیٚلہِ چھِ نٮ۪ماز تہِ پرٕنۍ تِمنٕے یٲژ، زکوٰۃ تہِ کمن دِنۍ؟ تِمنٕے یٲژ، اطاعت تہِ کٔمِس کرٕنۍ؟ تِمنٕے یٲژ۔ تہِ ما ونہِ کانٛہہ؟ گوٚو اس لیے ییٚلہِ یِم چیٖز چھِ سارنٕے خٲطرٕ، یُس گۄڈٕنیتھ آو حُکُم دِنہٕ، سُہ تہِ کیٛاہ چھُ تیٚلہِ؟ سارنٕے خٲطرٕ۔ سُہ تہِ چھُ سارنٕے خٲطرٕ۔ فإن هذه الأوامر أحكام عامة لنساء النبي صلى الله عليه وسلم وغيرهن۔ یِم احکام ہسا چھِ عموٗمی نبی صلی اللہ علیہ وسلم ہٕنٛدٮ۪ن خاندارنٮ۪ن خٲطرٕ تہِ، ازواج مطہراتن خٲطرٕ تہِ اور باقین ہٕنٛدِ خٲطرٕ۔ یہِ آوا سمجھ؟ یہِ ریٖزن آوا دوٚیِم سمجھ؟ آوا سمجھ؟ أتھۍ آیتہِ منٛز چھُ پوٚتُس آمُت کیٛاہ؟ نٮ۪ماز پٔرِو، زکوٰۃ دِیِو۔ یِتھ پٲٹھۍ تِم چھِ سارنٕے خٲطرٕ، تِتھَے پٲٹھۍ یِم اَتھ آیتہِ گۄڈٕنٮ۪تھ آیہِ چیٖز وننہٕ، تِم تہِ چھِ کیٛاہ؟ سارنٕے خٲطرٕ۔ ٹھیٖک چھا؟ تیٚلہِ کیٛازِ آیہِ وۄنۍ، یعنی اگر سارنٕے خٲطرٕ چھِ، تیٚلہِ کیٛازِ آیہِ نبی صلی اللہ علیہ وسلمن ہٕنٛدِ، یعنی ازواج مطہراتٕے کیٛازِ آیہِ اَتھ حُکمَس منٛز خاص کرنہٕ؟ تیٚلہِ کیٛازِ آو تِمنٕے خاص حُکُم دِنہٕ؟ وَنان کیٛازِ تِہُنٛد، یعنی تعظیماً لہن، تِہنٛز عظمت ہاونہٕ خٲطرٕ۔ ہاں؟ کیٛازِ تِم چھِ ساروی کھۄتہٕ، ییٚلہِ تِم عظمت واجنہِ زَنہِ آسَن، تِم چھِ ساروی کھۄتہٕ حق تھاوان کہِ تِم گژھن یِم، یہِ حظ یہِ، اَتھ پٮ۪ٹھ عمل۔ ٹھیٖک چھا؟ رۄبَن فرموو، "كنتم خير أمة أخرجت للناس تأمرون بالمعروف وتنهون"، تُہۍ ہسا چھِو بہتریٖن اُمت یۄس لُکن خٲطرٕ کڑنہٕ آیہِ۔ یُتھُے رۄبَن دِژ نا اَسہِ ووٚنُن، تُہۍ ہسا چھِو کیٛاہ؟ بہتریٖن۔ پتہٕ دِژٕن ذِمہٕ دٲری تہِ۔ اس لیے بہتریٖن ییٚلہِ آسان چھُ کانٛہہ، فضل ییٚلہِ آسہِ کٲنٛسہِ، أمِس کیٛاہ چھِ پتہٕ ذِمہٕ دٲری تہِ۔ تَوَے کوٚر رۄبَن گۄڈٕ خاص طور پر کمن ہُنٛد؟ ازواج مطہراتن ہُنٛد ذِکر، کیٛازِ تِم چھِ فضیلت واجنہِ اور تَوَے چھِ تِم چھِ زیادٕ حق تھاوان کہِ تِم گژھن یِمن احکامن ہُنٛد خیال۔ اَمہِ مطلب گوٚو نہٕ کہِ باقٕے چھُنہٕ کِہیٖنۍ۔ وۄنۍ یُس مےٚ اوٚتن تہِ ووٚن، رۄبَن فرموو، "يا أيها النبي اتق الله"، اے نبی صلی اللہ علیہ وسلم، اللہ تعالیٰ سُنٛد تقویٰ کٔرِو اختیار۔ کیٛازِ آو اَتٮ۪ن خطاب کرنہٕ؟ چھُنہ سارنٕے کرُن اختیار، اَتٮ۪ن کیٛازِ آو کرنہٕ نبی صلی اللہ علیہ وسلم الگ حُکُم تِہُنٛد عظمت ہاونہٕ خٲطرٕ؟ ٹھیٖک چھا؟ گوٚو ٹھیٖک، یہِ چھُ اَسہِ، یہِ کٔژِم ریٖزن چھُ اَسہِ؟ یہِ چھُ اَتھ، یہِ حظ یہِ چھُ دوٚیِم ریٖزن۔ ٹھیٖک چھا؟ اچھا، ترٛیٚیِم ریٖزن چھُ یُس شیخ صالح صٲب ذِکر کران، صالح بن عبداللہ العثیمی، ونان ترٛیٚیِم ریٖزن ہسا چھُ، اَتٮ۪ن کیٛاہ آیہِ علت بیان کرنہٕ؟ اَتٮ۪ن آو وجہ کرنہٕ، ہے، اللہ تعالیٰ ہن فرموو، نرم و نازُک کلام مسا کٔرِو۔ کیٛازِ؟ کیٛازِ سُہ شخص ییٚمِس دِلس منٛز مرض آسہِ، تٔمِس گژھِ طمع پٲدٕ۔ یُس یہِ ریٖزن آو بیان کرنہٕ، یہِ چھا تِمنٕے یوت سۭتۍ خاص کِنہٕ ہر کٲنٛسہِ زَنہِ سۭتۍ؟ ہر کٲنٛسہِ زٔنۍ اگر کانٛہہ نرم و نازُک کلام کرِ، أمِس کُن کیٛاہ گژھِ؟ ییٚمِس دِلس منٛز مرض آسہِ، سُہ گژھِ أمِس کُن مٲیِل۔ گوٚو، ییٚلہِ ریٖزن لبنہٕ یِوان چھُ باقین زَنٮ۪ن منٛز تہِ، تیٚلہِ چھُ باقین زَنٮ۪ن خٲطرٕ تہِ یہِ حُکُم۔ تۄہہِ آو سمجھ؟ کیٛاہ آو سمجھ؟ علت یۄس اتھ چھےٚ نا، ریٖزن یُس بیان کوٚر رۄبن، سۄ علت چھنہٕ یِوان ازواج مطہراتن یوت خٲطرٕ لبنہٕ، سۄ چھےٚ پرٛٮ۪تھ کٲنٛسہِ زنہِ خٲطرٕ یِوان لبنہٕ۔ ییٚلہِ پرٛٮ۪تھ کٲنٛسہِ زنہِ منٛز سُہ بٮ۪مٲرۍ یِوان لبنہٕ چھِ، یعنی علت لبنہٕ یِوان چھُ، سُہ ریٖزن لبنہٕ یِوان چھُ، تیٚلہِ چھُ پرٛٮ۪تھ کٲنٛسہِ زنہِ سُہ حُکُم۔ بٮ۪مٲرۍ نہٕ کینٛہہ، علت۔ یِم تہِ ؤنِو، یہِ چھُ ہُہ بٮ۪مٲرۍ، گوٚو غرض چھُ، یہِ توٚرا فِکرِ؟ ترٛیٚیِم ریٖزن توٚرا فِکرِ؟ گوٚو اس لیے ابن باز صٲبن أنۍ یہِ۔ اتھ متعلق ہیٚکِو تُہۍ اکھ قاعدٕ لیکھِتھ، ییٚمِس عربی آسہِ تگان، سُہ لیکھِ، أن عموم العلة يوجب تعميمها في الأفراد۔ کیٛاہ؟ أن عموم العلة، أن عموم العلة، عین میم واو تہٕ میم، أن میم، ہاں؟ أن عموم العلة يوجب تعميمها، تے عین میم یے میم، يوجب تعميمها، يوجب تعميمها، تے عین میم یے تہٕ میم، ہا، ہے الف ہا، في الأفراد، في الأفراد، فی تہٕ پتہٕ الأفراد، الف فی رے الف تہٕ دال۔ مطلب کیٛاہ چھُ امیُک؟ أن عموم العلة يوجب تعميمها في الأفراد، أن عموم العلة يوجب تعمیمها فی الافراد، یعنی اگر ہسا علت آسہِ یِوان، ریزن آسہِ لبنہٕ یِوان عمومی، یعنی سُہ ریزن، سۄ علت چھِ یِوان لبنہٕ سارنٕے زنٮ۪ن منٛز، اس لیے یہِ حُکُم تہِ کیٛاہ چھُ؟ یہِ چھُ سارنٕے پٮ۪ٹھ۔ یہِ چھُ واجب بناوان کہِ یہِ حُکُم تہِ چھُ سارنٕے خٲطرٕ۔ یہِ چھُ قاعدٕ۔ یہِ چھُ، مطلب، کووِڈ، چھُنہ، اگر ہسا کٲنٛسہِ یِم سِمپٹمز چھِ، سُہ بِہِو سا کورنٹینس منٛز اور باقٕے، چھُنہ؟ یہِ اوسا کٲنٛسہِ أمیٖرس خٲطرٕ کِنہٕ غریٖبس خٲطرٕ؟ سارنٕے خٲطرٕ۔ ٹھیٖک چھا؟ گوٚو یہِ توٚر اَتٮ۪ن فِکرِ۔ یہِ چھِ اکھ آیت۔ یہِ آیہِ نا یہِ آیت سمجھ؟ سمجھ آوا؟ امہِ پتہٕ چھُ ونان ابن باز رحمۃ اللہ علیہ، ونان دوٚیِم آیت، وقال سبحانہ، وقال عز وجل، اور اللہ تعالیٰ ہن فرموو، وَإِذَا سَأَلْتُمُوهُنَّ مَتَاعًا، ییٚلہِ ہسا تُہۍ تِمن کانٛہہ چیٖز منٛگِو، ییٚلہِ تُہۍ تِمن کانٛہہ چیٖز منٛگِو، تُہۍ کیٛاہ کٔرِو؟ فَاسْأَلُوهُنَّ مِنْ وَرَاءِ حِجَابٍ، تِمن منٛگِو سا پردٕ پٔتھۍ کِنۍ سُہ چیٖز۔ کیٛازِ؟ ذَلِكُمْ أَطْهَرُ لِقُلُوبِكُمْ وَقُلُوبِهِنَّ، یہِ ہسا چھُ زیادٕ پٲکی ہُنٛد سبب تُہنٛدٮ۪ن دِلن خٲطرٕ تہِ اور تِہنٛدٮ۪ن دِلن خٲطرٕ تہِ۔ آو سمجھ؟ گوٚو اس لیے اتٮ۪ن تہِ چھُ، یہِ چھُ بیٛاکھ آیت اتٮ۪ن ابن باز رحمۃ اللہ علیہ انان۔ فرماوان چھُ، یہِ آو نا سمجھ؟ وَإِذَا سَأَلْتُمُوهُنَّ، ییٚلہِ تُہۍ ازواج مطہراتن منٛگِو کانٛہہ چیٖز، منٛگِو سا پردٕ پٔتھۍ کِنۍ، یہِ چھُ تِہنٛدِ خٲطرٕ تہِ پٲکی ہُنٛد سبب دِلن خٲطرٕ اور تُہنٛدٮ۪ن خٲطرٕ۔ ونان، فهذه الآية الكريمة نص واضح۔ یۄس یہِ آیتِ کریمہ چھِ، یہِ چھِ واضح ٹیکسٹ، واضح نص، واضح دلیل، یتھ نہٕ کانٛہہ بیٚیہِ کانٛہہ مطلب ہیٚکہِ ٲسِتھ۔ کتھ بارس منٛز؟ فی وجوب تحجب النساء عن الرجال۔ کتھ بارس منٛز کہِ واجب ہسا چھُ کہِ زنہِ کرن پردٕ اختیار مردن نِش، وتسترهن منهم، اور تِم کرن کیٛاہ؟ ستر، یعنی تِم روزن پردس منٛز تِمن نِش۔ وقد اوضح الله سبحانه في هذه الآية، ونان یتھ آیتہِ منٛز کوٚر اللہ تعالیٰ ہن واضح، ان التحجب اطهر لقلوب الرجال والنساء۔ پردٕ اختیار کرُن ہسا چھُ، زنٮ۪ن ہُنٛد پردٕ اختیار کرُن ہسا چھُ زیادٕ پٲکی ہُنٛد سبب مردن ہٕنٛدٮ۪ن دِلن خٲطرٕ تہِ اور زنٮ۪ن ہٕنٛدٮ۪ن دِلن خٲطرٕ۔ وابعد عن الفاحشة واسبابها، اسبابی چھُ اتٮ۪ن، اتھ چھُ گوٚمُت اسبابو۔ اور بیٚیہِ ہسا چھُ یہِ زیادٕ دوٗر تھاوان وول کمہِ نِش؟ فحٲشی نِش۔ اور یعنی یہِ چھُ زیادٕ دوٗر کمہِ نِش؟ فحٲشی نِش تہِ تہٕ اور تمہِ کیو اسبابو نِش تہِ۔ واشار سبحانه الى، اور بیٚیہِ دیُت رۄبن اشارٕ یتھ کُن۔ ییٚلہِ رۄبن فرموو کہِ حجاب پتہٕ کنہِ منٛگِو سا، پردٕ پٔتھۍ کِنۍ منٛگِو سا، امہِ سۭتۍ روزنو دِل تُہُنٛد کیٛاہ؟ صاف۔ اتھ منٛز چھُ اشارٕ، ان السفور وعدم التحجب خبث ونجاسة، کہِ بے پردٕ روزُن، بُتھ ظٲہِر کرُن اور پردٕ نہٕ اختیار کرُن کِہیٖنۍ، یہِ ہسا چھُ خبث، یہِ ہسا چھُ گندگی، یہِ ہسا چھُ نجاست۔ وان التحجب طهارة وسلامة، اور پردٕ اختیار کرُن چھُ پٲکی اور سلامتی۔ فیا معشر المسلمین، پتہٕ چھُ ونان ابن باز، اے مسلمانن ہٕنٛدۍ جماعت، تأدبوا بتأدیب اللہ، ادب کٔرِو سا تِم اختیار یِم اَسہِ اللہ تعالیٰ ہن ادب ہیٚچھنٲے۔ وامتثلوا امر اللہ، اللہ تعالیٰ سٕنٛدِس حُکمس کٔرِو سا پیروی۔ والزموا نساءکم بالتحجب الذی هو سبب الطہارۃ ووسیلۃ النجاۃ، اور پننٮ۪ن زنٮ۪ن پٮ۪ٹھ بنٲیِو سا لازم تحجب، حجاب کرن تِم اختیار، یُس سا سبب چھُ پٲکی ہُنٛد اور نجاتُک ذٔریعہٕ۔ ٹھیٖک چھا؟ بس یہِ مےٚ ووٚن تۄہہِ اوٚتانی، یعنی ییٚمِس غیرت آسہِ، سُے کرِ یِم چیٖز۔ یُس بے غیرت آسہِ، یُس پانہٕ تہِ یُتھُے آسہِ، سُہ کرِ نہٕ یِم چیٖز۔ عربن مُتعلق چھُ یہِ آمُت، تِم کیٛاہ ٲسۍ کران کٲم؟ یعنی یَتھ گُرِس پٮ۪ٹھ تِہنٛز خانٛدارِنۍ گژھِ ہے نا سوار، تِم ٲسۍ نہٕ بیٚیِس کٲنٛسہِ پتہٕ کٕنان، تِم ٲسۍ نہٕ کٕنان تٔمِس، تِم ٲسۍ پتہٕ مٲرِتھ ژھٕنان تٔمِس۔ بلکہِ عمر بن الخطاب صٲبس مُتعلق تہِ چھُ آمُت، یعنی تاریٖخس منٛز، اَتھ منٛز چھِ سانہِ خٲطرٕ نصیٖحت۔ تٔمۍ سٕنٛز خانٛدارِنۍ یۄس ٲس عمر بن الخطاب صٲبُن، سۄ ٲس أکِس گُرِس پٮ۪ٹھ گٔمٕژ یا اوٗنٹس پٮ۪ٹھ سوار، پتہٕ کھسو تَمہِ پتہٕ تَتھ پٮ۪ٹھ بیٛاکھ نفر سوار گژھنہٕ خٲطرٕ۔ تٔمۍ ووٚن تٔمِس، گۄڈٕ وَس بۄن، اَتھ پٮ۪ٹھ چھُ میٛانہِ خانٛدارنہِ ہُنٛد وٕشنیر وٕنہِ موٗجوٗد۔ تۄہہِ سمجھ یِوان؟ یوٗتاہ اوس تِمن غیرت آسان، اَتھ کیٛاہ گژھِ اَمہِ سۭتۍ؟ لیکن تِمن اوس غیرت آسان اَتھ مُتعلق۔ تِم ٲسۍ وَنان کہِ یہِ حظ یہِ سانٮ۪ن خانٛدارٮ۪ن کُن گوٚژھ نہٕ کانٛہہ وٕچھُن، تِمن اوس نا ایٖمان۔ اور تُہۍ وٕچھِو رسول اللہ علیہ السلام، یعنی ہُم چھِ آمٕتۍ تاریٖخی واقعات، لیکن یُس وۄنۍ صحیح چھُ نا، صحیح سندو سان، رسول اللہ علیہ الصلوۃ والسلامو فرموو نا، مےٚ وٕچھ جنتس منٛز عمر بن الخطاب صٲبس کیٛاہ محل خانہ اکھ۔ مےٚ وَنیو کہِ بہٕ اَژٕ، لیکن بہٕ ژاس نہٕ کِہیٖنۍ، مےٚ پیوٚو عمر بن الخطاب صٲبُن غیرت یاد۔ اور رسول اللہ علیہ الصلوۃ والسلامو کوٚر عمر بن الخطاب صٲبنِس غیرتس تعریٖف۔ عمر بن الخطاب صٲبُن، بہٕ کَتہِ حظ کَرٕ ہا تۄہہِ نِش کیٛاہ غیرت؟ گوٚو غرض چھُ، یہِ توٚرا فِکرِ؟ گوٚو غیرت گژھِ آسُن، مردن تہِ گژھِ غیرت آسُن اور زنٮ۪ن تہِ گژھِ غیرت آسُن، ہر کٲنٛسہِ۔ کٔمۍ سٕنٛدِ خٲطرٕ کیٛازِ گژھِ اَسہِ، أسۍ گژھو یعنی ناپسنٛد کرٕنۍ کہِ کانٛہہ کیٛازِ وٕچھِ اَسہِ کُن، کانٛہہ کیٛازِ، یعنی أسۍ کیٛازِ کرو پنٕنۍ زیٖنت باقین نِش ظٲہِر؟ اور بیٚیہِ ییٚلہِ اَسہِ پردٕ اختیار کرُن چھُ، سُہ کِتھ کٔنۍ چھُ کرُن؟ سُہ چھُ کرُن تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ شریعتن ووٚن، پننہِ مرضی پٮ۪ٹھ نہٕ کینٛہہ، یُس مےٚ کلر خۄش گژھِ سُہ لاگہٕ، یہِ چھُنہٕ آسان، پننہِ مرضی پٮ۪ٹھ چھُنہٕ کینٛہہ، بلکہِ یعنی اللہ تعالیٰ فرماوان چھُ کیٛاہ؟ فاستقم کما امرت، استقامت کٔرِو اختیار یِتھ پٲٹھۍ حُکُم چھُ۔ یعنی کیٛاہ، کما اردت آو نہٕ وننہٕ کینٛہہ، کما امرت، یِتھ پٲٹھۍ تُہۍ یژھان چھِو تہِ آو نہٕ وننہٕ کینٛہہ، وننہٕ آو یِتھ پٲٹھۍ حُکُم چھُ۔ گوٚو اگر پردٕ اختیار کرُن چھُ، بُتھ چھُ چھُپاوُن، سُہ چھُ تِتھے پٲٹھۍ چھُپاوُن یِتھ پٲٹھۍ حُکُم چھُ۔ پَلو چھِ لاگٕنۍ، تِم چھِ لاگٕنۍ تِمے یِتھ پٲٹھۍ حُکُم چھُ۔ نَتہٕ چھِ أڑۍ لاگان کیٛاہ، بُرقعے یوت ہُتھ کَلَس پٮ۪ٹھ تہٕ بۄنہٕ آسان فِراک یَزار لٲگِتھ، چھُنہ؟ اَڑٮ۪ن علاقَن منٛز چھُنہ یہِ چیٖز گژھان، یہِ کَتہِ چھُ؟ پردٕ چھُ اختیار کَرُن اَصٕل پٲٹھۍ۔ اور أڑۍ لاگان سُہ لِباس یُس کیٛاہ آسان چھُ، بذاتِ خود زیب و زیٖنت وول آسان چھُ۔ ہاں، پَتہٕ چھُ آسان تَتھ لِباسَس پٮ۪ٹھ بیٛاکھ لِباس ضوٚرَتھ یُس تَمیُک پوٚتُس زیٖنت چھُپایہِ۔ اور آز چھِ بیٛاکھ پریشٲنی گٔمٕژ، چھَنہ؟ چھَنہ بیٛاکھ پریشٲنی؟ آز چھُ وۄنۍ، یعنی، اَمہِ سۭتۍ کیٛاہ گژھِ پوٚتُس؟ آز چھِ بیگَن لیکھان نیٚبرۍ پٔتھۍ کِنۍ ناو۔ چھُنہ آسان؟ تِمَن کیٛاہ وَنان چھِ، کسٹمایزڈ بیگس لیکھِتھ، اَتھ ہسا چھُ تُہُنٛد ناو، أمِس چھُ ناو موحدہ، أمِس چھُ ناو فلٲنۍ ناو حظ۔ اَتھ بَنٲیزیو تُہۍ الگ کلِپ پوٚتُس۔ ناو چھِ لیکھان بیگَن۔ ناو کیٛاہ چھُ لیکھُن؟ اوٚتام اوس لٔڑکَس پٮ۪وان پرٛژھُن أمِس، نعوذ باللہ من ذالک، أمِس کیٛاہ چھُ ناو؟ آز چھُ أمِس لیکھِتھ أتھۍ پٮ۪ٹھ۔ اچھا، حجابس اور یِمن آسان ناو لیکھِتھ، آسان نوز پیٖسن آسان ناو لیکھِتھ، حجابس، رُمالہِ، جاے نمازن بنٲیِکھ وۄنۍ ہارٹ، وۄنۍ ہسا پرِ مرد تہٕ زٔنۍ پرِ نماز، پتہٕ رلہِ تتھ سُہ ہارٹ ہُتٮ۪ن۔ یعنی نماز ما چھِ، خانٛدارنہِ کتٮ۪ن چھِ پران نماز؟ خانٛدارنہِ چھِ پتہٕ کنہِ بِہُن، ہُمو تھوٚوُس سایڈس پوٚتُس، یہِ کیٛاہ بکواس چھُ؟ یہِ وٕچھِو تُہۍ یوٗٹیوٗبس پٮ۪ٹھ اور یِم چیٖز۔ یِتھے پٲٹھۍ پتہٕ پٮ۪نس چھُ لیکھُن ناو اور باقٕے۔ اور کتھ پٮ۪ٹھ؟ دیٖن کِس ناوس پٮ۪ٹھ چھِ آز بے حیٲیی یِوان کٕننہٕ۔ بیٚیہِ چھِ آسان تِمے کٕنان یِم پانہٕ تہِ دیٖندارٕے آسان چھِ۔ أمِس چھِ پتہ مےٚ کوٚر خبر کیٛاہ، اَسہِ کٔمِس چھُ ہاوُن؟ اَسہِ کٔمِس چھُ ہاوُن کہِ أسۍ ہسا چھِ یِتھ پٲٹھۍ، یِتھ پٲٹھۍ؟ اَسہِ کیٛازِ چھِ ڈِزاین دار، کیٛازِ چھِ اَسہِ تُلٕنۍ یِم چیٖز سۭتۍ؟ بیٚیہِ چھُنہٕ اَسہِ کٲنٛسہِ ایٚکٕسپلین کَرُن کینٛہہ، یعنی، وۄنۍ کیٛازِ ووٚن اَسہِ یِتھ پٲٹھۍ اور باقٕے، یہِ چھُ شریعت۔ اَسہِ چھُ تِمو تمام اسبابو نِش دوٗر روزُن، یِمو نِش کیٛاہ، یِم اَسہِ اَتھ حرام کٲری کُن نِن۔ اَسہِ چھُ روزُن بالکل شریعتس تابع، کیٛازِ اَسہِ چھُ ووٚنمُت، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو، یِمن چیٖزن نِش چھُ بچُن۔ بہٕ ہسا بناوے ہُہ چیٖز کسٹمایزڈ اور مگن، پیالس چھُ ناو لیکھِتھ۔ چھُنہ؟ پتہٕ کیٛاہ گژھان چھُ أمِس؟ مطلب، چھُنہ یوٗٹیوٗبس پٮ۪ٹھ چھُ، بہٕ چھُس مزٕ دِوان نظر، اتھ پٮ۪ٹھ چھِ تیٖژاہ، وۄنۍ چھُنہ پتہٕ ییٚتِکۍ موٹِویشن چھُنہ یِوان، بنان ییٚتھی۔ کینٛہہ زنہِ چھِ یوٗٹیوٗبس پٮ۪ٹھ، تِم خبر تِم چھِ نیٚبرِم شاید، پردٕ حظ، بہہ پردٕ، مطلب، گاڑِ منٛز چھُ أمِس سفر کرُن، پتہٕ چھِ یہِ وسان گاڑِ منٛز ہاوان، بہٕ ہسا اوسُس گاڑِ منٛز، بنوو أمۍ شاٹ، تتھ چھِ آسان مِلیَنز آف وِوٕز۔ بیٚیہِ دۄہے مےٚ ہسا روٚن آز فلٲنۍ فلٲنۍ سیُن، بُتھ چھُنہٕ ہاوان کینٛہہ، آز ہسا کوٚر مےٚ یہِ میٖل، ہسا کوٚر مےٚ پرٛپریشن اور باقٕے۔ اچھا، اَسہِ زَنہِ ہاوان چھِ، أسۍ ہسا گٔے جِم، تِم چھِ تِمے کران، ییٚتہِ چھُنہٕ سُہ چیٖز کران کینٛہہ، لیکن ییٚتہِ تہِ ہیٚتِکھ بناوٕنۍ۔ ییٚتہِ تہِ چھِ کینٛہہ کورِ، ہاں، یِم کیٛاہ چھِ کران؟ مطلب، با پردٕ چھِ، اور پتہٕ چھِ ویٖڈیو وول آسان ییٚتٮ۪ن دوٗر بِہِتھ، ہُہ چھُ ہُتہِ پٮ۪ٹھ یِوان دَوِ پوٚتُس، اور سُہ چھُ آسان بنوومُت تِمو سلو موشنس منٛز دَو آسان تُلان۔ اور با پردٕ۔ اور زانن وٲلۍ، تِمن گرن ہٕنٛدۍ زانن وٲلۍ گرٕ چھِ آسان۔ یہِ کیٛاہ چھُ؟ یہِ چھُ بکواس، یہِ چھُ شیطٲنی فتنہٕ۔ گوٚو، اس لیے اَمہِ چیٖزُک چھُ تھاوُن خیال۔ گوٚو، ییٚتٮ۪ن کیٛاہ چھُ رۄب، ییٚتٮ۪ن فرماو ابن باز صٲب فرماوان چھُ کہِ یعنی سُہ، تِم ادب کٔرِو سا اختیار یِم رۄبن تۄہہِ فرمٲینو۔ آوا سمجھ؟ اور پنُن رۄب سُنٛد حُکُم کٔرِو سا، پیروی کٔرِو سا تِمن۔ اور یہِ چھُ پتہٕ دِوان مردن حُکُم کہِ زنٮ۪ن پننٮ۪ن بنٲیِو سا لازم کہِ تِم کیٛاہ گژھن؟ تِم گژھن تحجُب کرن، حجاب کرن اختیار، یُس کیٛاہ پٲکی ہُنٛد سبب چھُ اور یُس نجاتُک ذٔریعہٕ چھُ۔ چھا ٹھیٖک؟ اَسہِ چھُنہٕ کٲنٛسہِ، یعنی، یہِ ہاوُن کینٛہہ، أسۍ ہسا چھِ فلٲنۍ اور أسۍ ہسا چھِ فِستٲنۍ اور أسۍ ہسا چھِ، ہاں، زمانس سۭتۍ پکان، أسۍ ہسا چھِ ٹرینڈ فالو کران۔ نہ، ٹرینڈ گوٚو ٹھیٖک فالو کرُن، لیکن یہِ چھُ ونان ابن عثیمین رحمۃ اللہ علیہ، شیخ عثیمین رحمۃ اللہ علیہ فرماوان چھُ کہِ یعنی تِم تِم چیٖز، تِم وسائل استعمال کرن یِم فٲیدٕ مند آسن دعوتس منٛز، تِم ہسا گژھن۔ شیخ عثیمین صٲب چھُ کران نٔوۍ نٔوۍ چیٖز استعمال، چھُنہ؟ مطلب، آز چھِ أسۍ، مطلب، موبایل کران استعمال یا ٹیب کران استعمال یا زوٗم کلاسز چھِ آسان، چھِنہ نٔو نٔو ٹیکنالوجی، یا کُنہِ ساتہٕ چیٹ GPT کران استعمال۔ چھُنہ کران چیٹ GPT آز استعمال سُہ، بہرحال سُہ چھُنہٕ آتھنٹِک کینٛہہ، ہاں؟ تَتھ چھِ واریاہ وٕنہِ پرابلمز اور بیٚیہِ چھُ سُہ پَتہٕ فِتنہٕ وٕنہِ، سُہ چھُ پَتہٕ فِتنَن منٛز أکِس اِنسانَس ترٛاوان۔ بہرحال چھُنہ کران أسۍ تِم تِم، گوٚو ٹیکنالوجی ہیٚکہِ اَکھ اِنسان استعمال کٔرِتھ، لیکن یِتھ پٲٹھۍ شریعت کٮ۪ن حدوٗدَن منٛز۔ آو سمجھ؟ شریعت کٮ۪ن، دیان تھٲیِو یَپٲرۍ۔ یہِ آوا سمجھ، یہِ آو نا سمجھ ییٚتٮ۪ن؟ اتٮ۪ن تہِ چھُ یِہوے، اتٮ۪ن تہِ چھُ حُکُم گۄڈٕ کمن؟ رسول اللہ علیہ الصلوۃ والسلام سٕنٛدٮ۪ن ازواج مطہراتن، چھُنہ؟ لیکن اتٮ۪ن کیٛاہ چھُ یہِ؟ اتٮ۪ن چھُ گۄڈٕ، یعنی یہِ چھُ پتہٕ عموٗمی سارنٕے خٲطرٕ۔ یا یِتھے پٲٹھۍ ازواج مطہراتن اور صحابیاتن، اور پتہٕ چھُ یہِ سارنٕے خٲطرٕ عموٗمی حُکُم۔ امہِ مطلب گوٚو نہٕ یہِ چھُنہٕ یہِ حظ یہِ باقین خٲطرٕ کِہیٖنۍ تہِ، کیٛازِ علت چھِ سۄے یِوان لبنہٕ۔ یہِ چھُ پٲکی ہُنٛد سبب۔ اور کانٛہہ نہ، یعنی، گوٚو اَتہِ کیٛاہ، رۄبَن کیٛاہ فرموو اَتٮ۪ن؟ رۄبَن فرموو اَتٮ۪ن، یہِ ہسا چھُ تُہنٛدٮ۪ن دِلَن ہٕنٛدِ خٲطرٕ پٲکی ہُنٛد سبب۔ اَتھ منٛز چھُنہٕ سوء ظن، یعنی کانٛہہ نفر وَنہِ پننہِ بٔچی، پننہِ خانٛدارنہِ کہِ پردٕ کر سا اختیار، سۄ وَنہِ أمِس، ژےٚ ما چھُے باسان بہٕ غلط؟ چھُنہ کٲنٛسہِ وَنان، ژےٚ چھُے اَسہِ سۭتۍ سوء ظن؟ نہ، یہِ چھُنہٕ سوء ظن کینٛہہ، یہِ چھُ رۄب وَنان، اَمہِ سۭتۍ گژھیو تُہُنٛد دِل زیادٕ پاک۔ رۄبَن تھوٚو نہٕ اَتٮ۪ن، یہِ چھُنہٕ سوء ظن آسان، یا کانٛہہ غٲر مُسلِم وَنہِ ہے، مُسلمانَن چھُنہٕ پننٮ۪ن زَنٮ۪ن پٮ۪ٹھ بھروسہٕ کِہیٖنۍ تہِ۔ تِم چھِ تِمَن یِتھ پٲٹھۍ بنٛد تھاوان، تِم چھِ تِمَن پردٕ کرناوان۔ یہِ چھُنہٕ سوء ظن کینٛہہ، یہِ چھُ پٲکی ہُنٛد سبب۔ یِم چھِ تِم اسباب، ییٚمہِ سۭتۍ کیٛاہ؟ پٲکی اختیار گژھِ۔ وقال سبحانہ وتعالیٰ، اور اللہ تعالیٰ فرماوان چھُ، یا ایھا النبی، اے نبی صلی اللہ علیہ وسلم، قل لازواجک، فرمٲیِو پننٮ۪ن خاندارنٮ۪ن، یعنی امہات المؤمنینن، وبناتک، اور پننٮ۪ن کورٮ۪ن، ونساء المؤمنین، اور مومنن ہٕنٛدٮ۪ن زنٮ۪ن۔ کیٛاہ فرمٲیوُکھ؟ یدنین علیہن من جلابیبہن، کہِ تِم یدنین، یہِ چھُ ادنا چھِ أسۍ ونان، یعنی الباس، یعنی لاگُن۔ تِم انن پانس جسمس، لاگن تِم تِہنٛدۍ جلابیب۔ جلابیب چھُ جمع، امیُک واحد چھُ جلباب۔ کیٛاہ چھُ؟ یعنی تِمن دِیِو حُکُم کہِ تِم گژھن پننٮ۪ن جسمن قریب پنٕنۍ جلباب انٕنۍ۔ ذلک ادنیٰ ان یعرفن، یہِ ہسا چھُ زیادٕ قریب یتھ کہِ تِم یِن پرزناونہٕ، تِمن پہچانن، یِم ہسا چھِ کیٛاہ؟ ایمان واجنہِ زنہِ ہا، فلا یؤذین، تِمن یی نہٕ اِزا واتناونہٕ، تکلیف واتناونہٕ کِہیٖنۍ۔ وکان اللہ غفورا رحیما، اور اللہ تعالیٰ چھُ سٮ۪ٹھاہ مغفرت کرن وول اور سٮ۪ٹھاہ رحم کرن وول۔ گوٚو یہِ چھُ اتٮ۪ن بیٛاکھ آیت۔ ونان ابن باز رحمۃ اللہ علیہ فرماوان، والجلابیب جمع جلباب۔ ونان یُس ہسا یہِ جلابیب چھُ، یہِ چھُ جمع کمیُک؟ جلبابُک۔ هو ما تضعه المرأة على رأسها۔ جلباب ہسا گوٚو یۄس اکھ زٔنۍ تھاوان چھِ پننِس کلس پٮ۪ٹھ، وبدنها، اور پننِس باقیس جسمس پٮ۪ٹھ، فوق الثياب، باقین پلون پٮ۪ٹھ۔ بوٚڑ یُس تُہۍ لاگان چھِو آز، عبایا یُس لاگان چھِو، اصلی چھُ آسان جلباب کُس؟ جلباب یُس پیٚٹھۍ کِنی چھُ یِوان ترٛاونہٕ، اور یُس حظ بوٗٹھمٮ۪ن زنٮ۪ن اوس آسان ہُہ کٲشُر بُرقہٕ یَتھ أسۍ وَنان چھِ۔ بہرحال سُہ کٲشُر بُرقہٕ تہِ، تَتھ ٲس پٮ۪ٹھ سُہ ٹوٗپۍ آسان، اَتھ سۭتۍ چھِنہٕ کَلٕچ صوٗرت تہِ گٔژھ نہٕ الگ اَصلی نیرٕنۍ، لیکِن کینٛہہ نہٕ کھۄتہٕ چھُ کینٛہہ بہتر، چھُنہ؟ اوس یہِ جلباب گوٚو یُس کَلَس پٮ۪ٹھ چھُ یِوان ترٛاونہٕ اور پَتہٕ چھُ سٲرسٕے جِسمَس پٮ۪ٹھ آسان۔ کیٛازِ؟ کَمہِ خٲطرٕ چھُ یہِ تھاوان یہِ لٲگِتھ؟ للتحجب والتستر به، تاکہِ یہِ تہِ کَرِ پردٕ اختیار اور یہِ تھاوِ کیٛاہ؟ یعنی ستر، یہِ چھُپایہِ پَنُن پان۔ وۄنۍ یُس تُہۍ نیٚبٕرۍ کِنۍ لاگان چھِو یہِ عبایا یا لاگان چھِو، یہِ کَمہِ خٲطرٕ چھُ آسان؟ یُس أمِس زیٖنت چھِ، سۄ یہِ چھُپاوِ۔ لیکِن اگر یہِ، مےٚ ووٚنو تۄہہِ، اگر یہِ بذاتِ خود زیٖنت آسہِ اور اگر یہِ تیُتھ آسہِ آمُت بناونہٕ یُس أمِس جسمس ظٲہِر آسہِ کران، چھُنہ؟ آز چھُنہ، یعنی یُس عبایا بناوِ، تٔمِس وَنان، یہِ بناو سا فِٹِنٛگ پٮ۪ٹھ برابر اور ہُم تِم سٹرٛچیبل بناو سا، چھُنہ؟ گوٚو تَمہِ سۭتۍ چھُ تٔمۍ سُنٛد جسم کیٛاہ گژھان؟ ظٲہِر۔ تَتھ کیٛاہ فٲیدٕ آو؟ تَمہِ کھۄتہٕ اوس نہٕ أمِس تیٚلہِ لاگُن، کیٛازِ یہِ چھُ تٔمِس تَمہِ کھۄتہٕ زیادٕ، یعنی أمۍ سٕنٛدۍ اعضا ظٲہِر کران۔ امر اللہ سبحانہ جمیع نساء، وٕچھِو اَتٮ۪ن کیٛاہ چھُ، اَتھ ہیٚکہِ نہٕ کانٛہہ ؤنِتھ کینٛہہ کہِ یہِ چھُ اَڑنٕے خٲطرٕ، یہِ چھُ سارنٕے خٲطرٕ۔ یا رسول اللہ صلی اللہ علیہ وسلم، پننٮ۪ن ازواج مطہراتن تہِ ؤنِو اور پننٮ۪ن کورٮ۪ن تہِ ؤنِو اور مومنن ہٕنٛدٮ۪ن زنٮ۪ن تہِ ؤنِو کہِ رۄبن دیُت اَتھ منٛز حُکُم، بإدناء جلابیبہن علی محاسنہن، کہِ تِم اَنن پنٕنۍ یِم جلباب یِم چھِ تِمن، تِم اَنن پننٮ۪ن یِم تِمن محاسن چھِ، محاسن گوٚو خوٗبصوٗرت، یعنی جسمس خوٗبصوٗرتی چھےٚ، تتھ قریب اَنن تِم، تتھ پٮ۪ٹھ تراون، من الشعور، چاہے مس ٲسۍتن، والوجہ، اور بیٚیہِ بُتھ ٲسۍتن، وغیر ذلک، اور بیٚیہِ باقٕے یُس جسم چھُ، حتی یعرفن بالعفۃ، تاکہِ تِم یِن پرزناونہٕ، یِم چھِ پاک دامن زنہِ۔ فلا یفتتن ولا یفتن غیرہن فیؤذیہن، نہ گژھن تِم پانے فتنس منٛز ملوث اور نہ تراون تِم بیٚیِس کٲنٛسہِ فتنس منٛز اور سُہ واتنایہِ تِمن تکلیف۔ چھُنہ، اَسہِ ووٚن نا اوٚتانی، یہِ بنان چھُنہٕ تٔمِس خٲطرٕ ریٖزن کینٛہہ، بہٕ چھُس بیٚیہِ ونان، کٔژِ لٹہِ ووٚن مےٚ، لیکن سبب اکھ چھُ یہِ تہِ بنان۔ اور یُس بیٚیہِ مثال کے طور پر باپردٕ زٔنۍ آسہِ، مطلب اگر کانٛہہ پردس منٛز درٛاے، عبایا لٲگِتھ درٛاے مثال کے طور پر، یہِ ما وٕچھِ پتہٕ ریکارڈ؟ اگر یہِ گرِ وٕچھان تہِ آسہِ، ہتٮ۪ن وٕچھنہٕ یہِ، چھُنہ؟ گوٚو یہِ، أمِس، یہِ چھُ پانہٕ تہِ بچان فتنو نِش۔ یُتھُے اکھ اِنسان ریش تھاوان چھُ، یُتھُے اکھ اِنسان ٹوٗپۍ کلس پٮ۪ٹھ تھاوان چھُ، اصل پلو لاگان چھُ، أمِس چھُ یہِ بنان اکھ سبب، یہِ چھُ پانہٕ تہِ فتنو نِش، چھُنہ؟ بیٚیہِ چھُنہٕ یہِ باقین تہِ، یہِ زٔنۍ ترٛاوِ نہٕ باقین تہِ فتنس منٛز کِہیٖنۍ۔ وٕچھتو تُہۍ، ونان قال علی بن ابی طلحہ، علی بن ابی طلحہ فرماوان رحمۃ اللہ علیہ، عن ابن عباس، کٔمِس نِش؟ ابن عباس رضی اللہ۔ اچھا، شیخ صالح العثیمین چھُ اتھ متعلق فرماوان، فالعباءة المعروفة اليوم هي مندرجة في مسمى الجلباب۔ یُس ہسا آز عباءہ آز معروف چھُ، یہِ ہسا چھُ تٔتھۍ جلباب کِس حُکمس منٛز دٲخل، یہِ چھُ تٔتھۍ ناوس منٛز دٲخل۔ یہِ چھُ وَنان چھِ، وما كانت عليه النساء قبل عقود، وَنان زَنہِ ہسا آسہٕ یَتھ ریاض کِس علاقَس منٛز آسہٕ زَنہِ تَتھ وَنان تَتھ لِباسَس ملف۔ کیٛاہ چھِس وَنان؟ یعنی اَتھ ریاض کِس علاقَس منٛز۔ اچھا، وَنان علی ابن ابی طلحہ چھُ وَنان، کُس؟ علی ابن ابی طلحہ، یہِ چھُ رحمہ اللہ، یعنی سانیو سلفو منٛز، وَنان عن ابن عباس، یعنی کٔمِس نِش چھِ رِوایت کران؟ ابن عباس صٲبَس نِش۔ گۄڈٕ ییٚتھی وَنہٕ بہٕ تۄہہِ اَکھ نۄقطہٕ۔ علی ابن ابی طلحہ یُس چھُنہ، أمۍ چھُنہٕ بوٗزمُتُے ابن عباس صٲبَس نِش کانٛہہ رِوایت۔ أمۍ چھُنہٕ بوٗزمُت تٔمِس نِش، اس لیے تیٚلہِ کیٛاہ چھُ یہِ؟ تیٚلہِ چھُ یہِ ضعیف۔ تیٚلہِ چھُ یہِ ضعیف بذاتِ خود۔ لیکن اَتھ مُتعلِق چھُ تھاوُن یاد، علی ابن ابی طلحہ یُس تہِ تفسیٖر کَرِ نا ابن عباس صٲبَس نِش، سُہ چھُ أمۍ بوٗزمُت مجاہدَس نِش۔ کٔمِس نِش؟ مجاہد اوس ابن عباس صٲبُن شاگرد۔ مجاہد اوس ابن عباس صٲبُن، اس لیے وۄنۍ کیٛاہ توٚر فِکرِ تیٚلہِ؟ بظاہر چھِ یہِ اتھ منٛز انقطاع، اتھ منٛز چھُ کیٛاہ؟ ڈِفیکٹ چھُنہ اتھ سندِ منٛز، لیکن ییٚلہِ أسۍ سنو، اتھ منٛز چھُنہٕ انقطاع، کیٛازِ أمۍ چھُ بوٗزمُت یہِ کٔمِس نِش؟ مجاہد رحمتہ اللہ علیہس نِش۔ ٹھیٖک چھا؟ اور وٕچھِو تُہۍ وۄنۍ، تُہۍ ؤنِو، تُہۍ چھِو اَپُز وَنان، مثال کے طور پر، تۄہہِ ہسا چھُو کانٛہہ چیٖز ثٲبِت کَرُن۔ بہٕ نہٕ کینٛہہ، یعنی تُہۍ ہسا چھِو پَنٕنۍ، أڑۍ چھِ وَنان، تُہۍ چھِو پیٹریارکل اور باقٕے باقٕے، تُہۍ ہسا چھِو اَسہِ خلاف کَران۔ امام بخاری رحمتہ اللہ علیہن چھُ کتاب التفسیر چھِنہ امام بخاری أنمٕژ، تَتھ منٛز چھِ امام بخاری صٲبن یِمے آثار أنۍمٕتۍ۔ کم ہی؟ یِم آثار أنۍمٕتۍ اَمے نُسخہٕ منٛز۔ کَمہِ نُسخہٕ منٛز؟ ییٚمہِ منٛز علی ابن ابی طلحہ روایت کران، یہِ ہاونہٕ خٲطرٕ کہِ یہِ ہسا چھُ صحیح نُسخہٕ۔ اتھ منٛز چھُنہٕ پرواے۔ وٕچھِو تُہۍ وۄنۍ، وۄنۍ توٚر نا ییٖژاہ ہن فِکرِ؟ ونان علی ابن ابی طلحہ، ونان ابن عباس صٲبس نِش، ونان، امر اللہ نساء المؤمنین، اللہ تعالیٰ ہن ہسا دیُت مومنن ہٕنٛدٮ۪ن زنٮ۪ن حکم، اذا خرجن من بیوتہن، ییٚمہِ ساتہٕ تِم گرو منٛزٕ نیرن، فی حاجۃ، کُنہِ تہِ حاجت خٲطرٕ، ان یغطین وجوہہن، ہاں، تِم گژھن پنُن بُتھ چھُپاوٕنۍ۔ کِتھ پٲٹھۍ مگر؟ من فوق رؤوسہن، یعنی کلو پیٚٹھۍ کِنۍ، بالجلابیب، یِم تِم کلو پیٚٹھۍ کِنۍ جلباب تراوان، تَمے سۭتۍ کیٛاہ گژھن تِم؟ بُتھ۔ ویبدین عینا واحدہ، اگر تِمن منٛز ظٲہِر تہِ آسہِ کرٕنۍ، تیٚلہِ کرن اَکٕے أچھ تھاوان یَلہٕ۔ یعنی مطلب اَتھٕ سۭتۍ تھاوان نا تھپھ کٔرِتھ، یُتھ اَکھ أچھ کیٛاہ روزِ، ییٚمہِ سۭتۍ تِم وٕچھن۔ دۄنوَے أچھ مہ سا کٔرِن ظٲہِر کِہیٖنۍ۔ ییٚمہِ ساتہٕ حاجت آسہِ، تَمہِ ساتہٕ تہِ کیٛاہ چھِ کرُن؟ حاجتس مُطٲبِق چھِ کرُن۔ ٹھیٖک چھا؟ گوٚو یہِ چھُ اَتٮ۪ن آمُت۔ گوٚو یوٗتاہ چھُ ابن عباس صٲبُن تفسیٖر۔ اچھا۔ یہِ آو نا سمجھ؟ وقال محمد بن سیرین، ونان محمد ابن سیرین ونان، سألت عبیدة السلمانی، ونان مےٚ ہسا کوٚر عبیدہ السلمانی یس سوال۔ اچھا، عن قول اللہ عز وجل، یدنین علیہن من جلابیبہن۔ مےٚ کوٚر سوال کہِ اَمیُک مطلب کیٛاہ چھُ کہِ تِم اَنن پنٕنۍ جلباب تراوان تِم پیٚٹھۍ کِنۍ؟ فغطى وجهه ورأسه وأبرز عينه اليسرى۔ ونان تٔمۍ کوٚر کٲم، تٔمۍ کوٚر کیٛاہ؟ سورُے کلہٕ پنُن بنٛد اور بیٚیہِ کیٛاہ؟ بُتھ تہِ تھووُن بنٛد اور پتہٕ تھٲوٕن اکھ أچھ یَلہٕ، کھووُر أچھ تھٲوٕن یَلہٕ۔ ووٚنُن یِہوٚے گوٚو یدنین علیہن من جلابیبہن۔ یعنی مطلب أسۍ وَنو ضروٗرتس مُطٲبِق، ییٚمہِ سۭتۍ أمِس سڑک یی بوزنہٕ، تیٖژاہ ہن چھِ أمِس، ہُہ چھُنہ آسان سُہ یَتھ تِم ہُم چھِ آسان تِم گٔدۍ کٔرِتھ۔ ٹھیٖک چھُ۔ پتہٕ چھُ أمِس گاڑِ واڑِ پٮ۪وان کھسُن، أمِس ہیٚکہِ دب وب لٔگِتھ، تَمہِ ساتہٕ تُلہِ تھوٚد یِتھ پٲٹھۍ اَتھٕ سۭتۍ وٕچھِ کہِ، یعنی، کیٛاہ چھُ۔ ثم اخبر اللہ سبحانہ، اَمہِ پتہٕ چھُ اللہ تعالیٰ دِوان خبر، انہ غفور رحیم۔ فرماوان ربنا اَمہِ پتہٕ لاسٹس کہِ اللہ تعالیٰ چھُ غفور تہٕ رحیم۔ عما سلف من التقصیر فی ذلک قبل النہی والتحذیر منہ سبحانہ۔ یعنی اَمہِ برونٛٹھ اگر کٲنٛسہِ لاپروٲہی آسہِ گٔمٕژ، منع بوزنہٕ برونٛٹھ یا تٔمِس ٲس نہٕ یہِ میسیج وٲژمٕژ کِہیٖنۍ، کُنہِ اوس نہٕ ربن اَمہِ نِش کھوژنومُت کِہیٖنۍ، تَتھ چھُ اللہ تعالیٰ معاف کران۔ لیکن ییٚلہِ وۄنۍ بوٗز اَسہِ، تیٚلہِ چھِ اَتھ پٮ۪ٹھ عمل کران۔ ٹھیٖک چھا؟ گوٚو یہِ اوس، یعنی اَتھ مُتعلِق یۄس یہِ آیت اَتٮ۪ن اَنان چھُ۔ ٹھیٖک چھا؟ انشاء اللہ تعالیٰ أسۍ وٕچھو اَتھ منٛز، وٕچھو اَتھ منٛز چھُنہ ابن عباس صٲبَس نِش یہِ تفسیٖر۔ کُس ہیوٗ تفسیٖر؟ یعنی یِہوٚے کہِ سورُے بُتھ چھُ تھاوُن چھُپٲوِتھ اور اَکھ أچھ ہسا تھاوِ یَلہٕ۔ کَمہِ موٗجوٗب؟ یعنی اَمیُک مطلب چھُنہٕ کہِ یعنی تُہۍ بَنٲیِو وۄنۍ تیُتھ لِباس، تُہۍ تھٲیِو سورُے ؤلِتھ، پَتہٕ تھٲیِو ییٚتھی یوت یہِ اَکھ أچھ یَلہٕ۔ سُہ گژھِ نا عجیٖب۔ یعنی اَتٮ۪ن چھُ ہُہ یُس مےٚ تۄہہِ ووٚنمو، یعنی وَتھ وٕچھنہٕ خٲطرٕ یا اَتھٕ سۭتۍ رَٹہِ یا کُنہِ سۭتۍ رَٹہِ، تہٕ سُے۔ یا آز چھِنہ تھاوان، مطلب، أڑۍ تِم سایڈَس کُن تھاوان، حالانکہ سُہ تہِ بَنووُکھ وۄنۍ سٹایلٕے، ہاں، سُہ تہِ بَنیو، کَران چھِ أڑۍ نخرو خٲطرٕ۔ نَتہٕ اوس نہٕ تَتھ پَرواے، سُہ اوس اَصٕل کہِ أکِس کُن تھاوِ ہے، اَکھ أچھ ٲس توتہِ أمِس کیٛاہ روزان؟ گوٚو اس لیے، یہِ چھُ اَتٮ۪ن تھاوُن۔ یہِ آو نا سمجھ؟ اَمہِ پَتہٕ یہِ اَسہِ ابن عباس صٲبُن بیٛاکھ قول تہِ کہِ تَتھ منٛز چھُس وَنان کہِ سُہ وٕچھو أسۍ برونٛٹھ کُن، بُتھ تہٕ اَتھٕ، وٕچھو نا أسۍ بیٛاکھ آیت، تَتھ منٛز چھُ آمُت کہِ بُتھ تہٕ اَتھٕ ہسا ہیٚکہِ شاید ہٲوِتھ، تَمہِ ساتہٕ چھُ یی تَران فِکرِ، بُتھ اَتھٕ ہسا ہٮ۪کو ظٲہِر، سُہ وٕچھو أسۍ انشاء اللہ تعالیٰ ییٚمہِ ساتہٕ أسۍ بیٛاکھ آیت وٕچھو۔ تہٕ یوٚتَن تام رُکو أسۍ گۄڈٕ فی الحال، کیٛازِ تۄہہِ چھو چاے چیٚنۍ۔ أقول هذا وأستغفر الله لي ولكم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين. یُس أسۍ وٕچھان چھِ رسالہٕ التبرج وخطره، شیخ عبدالعزیز ابن عبداللہ ابن باز رحمۃ اللہ علیہ، اور اتھ منٛز وٕچھ اَسہِ شیخ ابن باز رحمۃ اللہ علیہ چھِ اتھ منٛز کران ذکر کینٛہہ، یعنی امیُک حکم کیٛاہ چھُ، چھُنہ آیاتن ہٕنٛدِ روشنی منٛز۔ وۄنۍ کیٛاہ توٚر اَسہِ فِکرِ امیُک حکم کیٛاہ چھُ؟ یعنی تبرج، زیب و زینت اظہار کرنُک حکم چھُ، یہِ چھُ حرام، چھُنہ؟ اور پنُن زینت چھُپاوٕنۍ اور باقٕے پردٕ کرُن، یہِ چھُ واجب، یہِ چھُ واجب۔ اور وۄنۍ چھِ اَسہِ وٕچھِنۍ ژوٗرِم آیت، ہاں، فرمان وقال عز وجل، اور اللہ تعالیٰ فرماوان چھُ، فرماوان، والقواعد من النساء، والقواعد من النساء۔ زَنیو منٛز یِم ہسا آسن بُزرگ، بُزرگ یِم زَنہِ آسن، انتہٲیی بُزرگ۔ والقواعد من النساء اللاتي، زَنیو منٛز یِم تِم بُزرگ زَنہِ آسن، لا يرجون نكاحا، یِمن نہٕ وۄنۍ نِکاحٕچ اُمید آسہِ، یِم تِم آسن تیٖژاہ وٲنٛسہِ وٲژمٕژ، ہاں، فليس عليهن جناح، تِمن پٮ۪ٹھ چھُنہٕ گۄناہ، أن يضعن ثيابهن، یہِ تِم تھاوَن پَنُن یُس پیٚٹھِم یہِ پَلو آسہِ نا، سُہ تھاوَن تِم کیٛاہ؟ پَتھر، یعنی تِم تھاوَن نوٚن، سُہ جِلبابَس مُتعلِق چھِنہ کَتھ، یعنی تِمَن چھُنہٕ کانٛہہ گۄناہ۔ غير متبرجات بزينة، لیکن تِم تہِ گژھن نہٕ زیٖنت سۭتۍ، زیب و زیٖنت گژھن نہٕ تِم تہِ ظٲہِر کَرٕنۍ، یعنی تِم کَرن پَتہٕ میک اپ اور باقٕے، ہاں، بُزرگ۔ وأن يستعففن، وٕچھِو وۄنۍ تُہۍ، اللہ تعالیٰ فرمان، اگر تِم تہِ کَرن پاک دامنی اختیار، اگر تِم تہِ روزن اَمہِ نِش پَتھٕے، حالانکہ اگر تِمن اجازت چھُ، اگر تِم پیٚٹھِم پَلو ترٛاوَن تِم بۄن تہِ، ہاں، تہٕ تِمن چھُ تَتھ اجازت۔ کم ہِش، یِم واریاہ زیادٕ بُزرگ آسان اور یِمن نہٕ وۄنۍ نِکاحٕچ اُمید آسہِ۔ فرمان چھُ رۄب، اگر وۄنۍ تِم تہِ روزن اَمہِ نِش پَتھٕے، استعفاف کیٛاہ گوٚو؟ یعنی اَمہِ کامہِ نِش روزن تِم پَتھ، تِم کرن نہٕ یہِ تہِ، تِم تہِ کرن تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ ہُمن آو باقین سارنٕے حُکُم۔ خير لهن، یہِ چھُ تِہنٛدِ خٲطرٕ بہتر۔ والله سميع عليم، اور اللہ تعالیٰ چھُ سٮ۪ٹھاہ بوزن وول اور سٮ۪ٹھاہ علم تھاوان۔ چھا ٹھیٖک؟ سمیع گوٚو سٮ۪ٹھاہ بوزن وول اور علیم کیٛاہ گوٚو؟ علم تھاوان وول۔ اچھا، چھُنہ یہِ آیت وۄنۍ؟ اَمہِ تَل کِتھ پٲٹھۍ توٚر فِکرِ اَسہِ؟ وٕچھِو، ابن باز رحمۃ اللہ علیہ کیٛاہ فرماوان چھُ۔ فرماوان چھُ، يخبر سبحانه، کہِ اللہ تعالیٰ چھُ اَتھ منٛز خبر دِوان، أن القواعد من النساء، یِم ہسا زَنیو منٛز قواعد چھِ، یعنی وهن العجائز، تِم ہسا گٔے بُزرگ۔ عجائز چھُ جمع، اَمیُک واحد چھُ عجوز۔ عجوز کیٛاہ گٔے؟ یعنی بُزرگ زٔنۍ یۄس آسہِ۔ اللاتی، یِم ہسا کیٛاہ آسان؟ لا يرجون نكاحا، تِمن چھُنہٕ وۄنۍ نِکاحٕچ اُمید، تِم چھِنہٕ وۄنۍ نِکاح ژھانٛڈان تہِ کِہیٖنۍ، نہ چھِ تِمن اُمیدٕے کہِ تِمن سۭتۍ کیٛاہ کرِ نِکاح، تیوٗتاہ بُزرگ چھِ تِم۔ لا جناح عليهن أن يضعن ثيابهن عن وجوههن وأيديهن، یا وجوههن وأيديهن۔ وَنان تِمن چھُنہٕ کانٛہہ تہِ گۄناہ اگر تِم کیٛاہ کرن وۄنۍ؟ تِم اگر پننہِ بٕتھِ پٮ۪ٹھٕ اور پننیو اَتھو پٮ۪ٹھٕ تِم تھاوَن یِم چھُپٲوِتھ، تِم ٲسۍ واریاہ بُزرگ آسان، یِمن منٛز دَنٛد تہِ آسان نیٖرِتھ ژٔلمٕتۍ۔ ٹھیٖک چھا؟ واریاہ تِمن آسان بٕتھِس تہِ گیٚنہِ گٔمژٕ اور بُزرگ آسان، وَنان تِمن چھُنہٕ کانٛہہ پَرواے کہِ تِم ہٮ۪کَن کیٛاہ کٔرِتھ؟ یعنی بُتھِ پٮ۪ٹھ، ہاں۔ اذا، لیکن کَمہِ ساتہٕ؟ وَنان، اذا كن غير متبرجات بزينة، لیکن تِم گژھن نہٕ زیٖنت سۭتۍ وۄنۍ، تِم تہِ گژھن نہٕ زیب و زیٖنت ظٲہِر کَرٕنۍ۔ کانٛہہ زٔنۍ چھِ آسان، مطلب، چھَنہ آسان بُزرگ زَنٮ۪ن چھِ آسان، کینٛہہ زَنہِ چھِ آسان بُزرگ تہِ، لیکن تِمن چھُنہٕ سُہ فیس چھُ آسان وۄنۍ تِمن، مطلب، ٹھیٖک، تَتھ چھِنہٕ زیادٕ گیٚنہِ آسان گٔمژٕ کینٛہہ اور باقٕے۔ اگر تِمو تہِ کوٚر پوٚتُس کیٛاہ؟ سۄرمہٕ لوگُکھ اور، ہاں، باقٕے میک اپ مثال کے طور پر کوٚرُکھ، ہاں، یُس تِہنٛدِ اعتبار آسہِ، تَمہِ ساتہٕ چھُنہٕ تِمن تہِ اجازت۔ رۄبن فرموو، غير متبرجات بزينة۔ ليس لها أن تضع، اچھا، فعلم بذلك، اَمہِ تَل کیٛاہ گوٚو معلوٗم؟ أن المتبرجة بالزينة ليس لها أن تضع ثوبها عن وجهها ويديها وغير ذلك من زينتها۔ یۄس وۄنۍ زیٖنت آسہِ ظٲہِر کران، ییٚمہِ زیٖنتُک حُکُم رۄبن دیُت کہِ یہِ چھُپٲیِو سا، اگر سۄ بُزرگ تہِ آسہِ، اگر تٔمِس غرض آسہِ بہٕ کرٕ پنٕنۍ زیٖنت ظٲہِر، تٔمِس خٲطرٕ چھُنہٕ جٲیِز کہِ سۄ تھایہِ پنُن پَلو بٕتھِ اور اَتھو پٮ۪ٹھٕ پَتھر۔ چھا ٹھیٖک؟ وأن عليها جناحا في ذلك۔ تیٚلہِ کیٛاہ توٚر فِکرِ؟ تِمن چھُ گۄناہ۔ کیٛازِ رۄبن کٔمِس نِش ووٚن کہِ أمِس چھُنہٕ گۄناہ کِہیٖنۍ؟ یۄس بُزرگ آسہِ، نِکاحٕچ اُمید آسٮ۪س نہٕ کِہیٖنۍ اور زیب و زیٖنت آسہِ نہٕ اَتھ منٛز یہِ ظٲہِر کران، تٔمِس آو وننہٕ کہِ ژٕ ہسا ہٮ۪ککھ بٕتھِ اور اَتھٕ پٮ۪ٹھٕ پردٕ ترٲوِتھ، یعنی ژےٚ چھُنہٕ یہِ ضروٗری چھُپاوُن۔ لیکن مفہوٗم کیٛاہ توٚر فِکرِ؟ یۄس نہٕ یہِ چیٖز خیال تھاوِ کِہیٖنۍ تہِ، بُزرگ زَنیو منٛز، یِمن نہٕ وۄنۍ نِکاحٕچ اُمید چھِ کِہیٖنۍ، گوٚو اگر تٔمۍ زیٖنت پتہٕ اظہار کوٚر، تٔمِس چھُنہٕ اجازت۔ اگر تٔمۍ زیٖنت کٔر ظٲہِر تَمہِ ساتہٕ تہِ، تٔمِس چھُ گۄناہ۔ ولو كانت عجوزا، اگر سۄ بُزرگ تہِ، کانٛہہ وَنہِ، "ہے، بہٕ چھَس وۄنۍ بُزرگ تہٕ مےٚ کُن کُس گژھِ مٲیِل؟ ہاں؟ مردو منٛز کُس گژھِ مےٚ کُن مٲیِل؟ بہٕ چھَس بُزرگ۔" ہاں؟ یہِ چھُ یِمنٕے نوجوان یِم آسان، باقٕے آسان، تِمن چھُ خطرٕ اَمیُک۔ وَنان ابن باز، "لأن كل ساقطة لها لاقطة۔" یہِ چھُ محاورٕ، ہاں؟ اصلی چھُ اَمیُک معنی، یعنی، لأن كل ساقطة لها۔ ساقطہ چھِ اصلی وَنان کَتھ؟ ساقط گوٚو یُس کٲنٛسہِ زیٚوِ منٛز کانٛہہ کَتھ نیرِ۔ وَنان یۄس تہِ زیٚوِ منٛز کانٛہہ کَتھ چھِ نیران، تَتھ چھُ کانٛہہ نَتہٕ کانٛہہ کَن رَٹان۔ اصلی چھُ اَتھ بیسِک معنی تی۔ چھا ٹھیٖک؟ لأن كل ساقطة لها لاقطة۔ ہر کُنہِ زیٚوِ منٛز نیرن واجیٚنۍ کَتھِ چھُ کُس آسان؟ کانٛہہ نَتہٕ کانٛہہ کَن چھُ تَتھ بوزان۔ لیکن ییٚتٮ۪ن چھُ اَتھ معنی کہِ چاہے، یعنی، ہر کانٛہہ پٮ۪نہٕ وول چیٖز، تَتھ چھُ کانٛہہ نَتہٕ کانٛہہ رَٹَن وول آسان۔ مثال کے طور پر، بازرَس منٛز چھِ آسان کٕنٕنۍ، چھِ آسان مٮ۪وٕ کٕنٕنۍ کُنہِ ساتہٕ، ژوٗنٛٹھۍ آسان کٕنٕنۍ۔ مطلب، کینٛہہ ژوٗنٛٹھۍ چھِ آسان، یِم باغو منٛز والان چھِ اور تِم کیٛاہ چھِ تھاوان؟ پیٹٮ۪ن منٛز اَصٕل پٲٹھۍ پیک کٔرِتھ، تِم چھِ نٮ۪بر گژھان، تِم چھِ ایکسپورٹ گژھان، تِم آسان چھِ تھَزِ کوالٹی ہِنٛدۍ، چھِنہ آسان؟ پَتہٕ یُس تِمن ہُنٛد بٔنِم بٔنِم چھُ ہُران، یِم پَتہٕ دٲگی چھِ آسان گٔمٕتۍ یا کینٛہہ چھِ آسان، تِم تہِ چھِ آسان سَستہٕ ریٹَس کٕنٕنۍ۔ تِم تہِ ما چھِ پَتھر پٮ۪وان، تِمن تہِ چھِنہ ہٮ۪نہٕ وٲلۍ آسان۔ اس لیے کانٛہہ نفر آسہِ سُہ، یُس کیٛاہ آسہِ، مٲیِل گژھِ کٔمِس کُن؟ یعنی یُس نوجوان آسہِ یا باقٕے آسہِ، لیکن کانٛہہ آسہِ سُہ تہِ، یہِ آسہِ بُزرگ، سُہ وَنہِ، یعنی أمِس تہِ آسن، أمِس کُن تہِ مٲیِل گژھن وٲلۍ آسن کینٛہہ۔ گوٚو کانٛہہ نفر گژھِ نہٕ، کانٛہہ زٔنۍ گٔژھ نہٕ شیطانس پننِس پانس نِش دوٗر سمجھِنۍ کِہیٖنۍ، کیٛازِ ہر کٲنٛسہِ یُس تہِ کانٛہہ مٮ۪وٕ گِران چھُ، تَتھ چھُ کانٛہہ نتہٕ کانٛہہ تُلن وول آسان۔ چھا ٹھیٖک؟ ولأن التبرج يفضي إلى الفتنة بالمتبرجة ولو كانت عجوزا۔ کیٛازِ اگر یہِ تبرج کرِ، زیب و زینتُک اظہار کرِ، یہِ چھُ واتناوان فتنس تام، أمِس یۄس یہِ متبرجہ آسہِ نا، یِہوٚے یہِ تبرج کرن واجِنۍ، اگرچہِ یہِ بُزرگ تہِ آسہِ، اگرچہِ یہِ کیٛاہ آسہِ؟ بُزرگ تہِ آسہِ۔ فكيف يكون الحال بالشابة والجميلة إذا تبرجت؟ ہاں، وۄنۍ کیٛاہ حالت آسہِ تٔمِس، یۄس نوجوان آسہِ اور خوٗبصوٗرت آسہِ، اور ییٚمہِ ساتہٕ سۄ زیب و زینت اظہار، لا شك أن إثمها أعظم، اَتھ منٛز چھُنہٕ کٕہٕنۍ تہِ شک کہِ أمۍ سُنٛد گۄناہ چھُ زیادٕ، والجناح عليها أشد والفتنة بها أكبر، أمِس چھُ زیادٕ گۄناہ اور بیٚیہِ چھُ أمۍ سٕنٛدِ ذٔریعہٕ زیادٕ فتنہٕ، زیادٕ پھٔہلاوِ یِہوٚے، آزمٲیشہِ ہُنٛد سبب بنہِ زیادٕ یِہوٚے۔ گوٚو یہِ آو وننہٕ، تُہۍ چھِو سمجھ یِوان؟ بُزرگ زنٮ۪ن آو وننہٕ، یِمن نہٕ وۄنۍ نکاحٕچ اُمید تہِ آسہِ کِہیٖنۍ، تِم ہٮ۪کن اَتھٕ بُتھ ہٲوِتھ۔ لیکن شرط کیٛاہ آو تِمن تہِ تھاونہٕ؟ لیکن زیب و زینتُک اظہار نسا چھُنہٕ کرُن۔ بُزرگ زٔنۍ، وۄنۍ چھَنہٕ کَتھٕے کیٛاہ؟ نوجوان۔ اچھا، وشرط سبحانه في حق العجوز ألا تكون ممن يرجو النكاح۔ وٕچھِو، أمِس بُزرگ زنہِ خٲطرٕ کیٛاہ تھوٚو رۄبن شرط؟ کہِ أمِس گوٚژھ نہٕ آسٕنۍ نکاحٕچ، یہِ گوٚژھ نہٕ نکاح آسٕنۍ ژھانٛڈان۔ وما ذلك والله أعلم إلا أن رجاءها النكاح يدعوها إلى التجمل والتبرج بالزينة طمعا في الأزواج۔ کیٛازِ؟ وَنان اَتھ منٛز چھُ باسان یِہوٚے وجہ، ییٚلہِ أمِس نکاحٕچ اُمید آسہِ نا، یہِ آسہِ وَنان، مےٚ سۭتۍ تہِ کَرِ کانٛہہ نکاح، یِہوٚے اُبارِ نا أمِس زیب و زینت اختیار کرنس پٮ۪ٹھ۔ یِہوٚے اُبارِ نا أمِس زیب و زینت اختیار کرنس پٮ۪ٹھ۔ گوٚو ییٚلہِ أمِس اُمید آسہِ نکاحٕچ، تَوَے فرموو رۄبن، أمِس گوٚژھ نہٕ نکاحٕچ اُمید آسٕنۍ۔ فنهيت عن وضع ثيابها عن محاسنها صيانة لها ولغيرها من الفتنة۔ اور اگر أمِس نکاحٕچ، اَتہِ کیٛاہ توٚر مفہوٗم، توٚر فِکرِ؟ اگر أمِس نکاحٕچ اُمید آسہِ، یہِ آسہِ نکاح ژھانٛڈان، تیٚلہِ چھُ أمِس منع کہِ یہِ کَرِ نہٕ پَنٕنۍ محاسن اور زیب و زینت کَرِ نہٕ یہِ اختیار کِہیٖنۍ۔ تیٚلہِ چھُنہٕ أمِس اجازت یہِ بُتھ یا اَتھٕ ظٲہِر کَرنُک۔ ٹھیٖک چھا؟ اس لیے اگر کانٛہہ زٔنۍ آسہِ، یعنی اگر تۄہہِ زَن پرٛژھو سوال، تُہۍ زَن ترٛاوو تَتھ پلینٹس پٮ۪ٹھ ییٚتہِ نہٕ کٕہٕنۍ آسہِ تۄہہِ بغٲر۔ کانٛہہ زٔنۍ ترٛاوون تَتھ پلینٹس پٮ۪ٹھ ییٚتہِ نہٕ بسان آسہِ تٔمۍ سٕنٛدِ بغٲر، نہ کَرِ سۄ دَنٛدَن برٛشٕے، ما کَرِ تٔمِس، ییٚلہِ نہٕ تٔمِس مُشکُے یی تٔمۍ سُنٛد کٲنٛسہِ، اور ما کَرِ سۄ، تٔمِس یِتھ پٲٹھۍ خۄش گژھِ، ما کَرِ زیب و زینت اختیار؟ گوٚو یہِ کیٛازِ چھِ کَران؟ باقیَن ہاونہٕ خٲطرٕ۔ آو سمجھ؟ گوٚو یہِ چھُ تھاوُن خیال أکِس اِنسانَس۔ أمِس چھُ غرض آسان یِہوٚے، مطلب، زٔنۍ یُتھُے آسان چھِ، چاہے مرد تہِ ٲسِتن، مطلب، یُتھُے درس، مطلب، مےٚ اوس یُن درس دِنہٕ خٲطرٕ، مےٚ کوٚر نا گۄڈٕ پَلو لٲگِم اور پَتہٕ شیٖشہٕ وٕچھُم اور، چھُنا ٹھیٖک؟ گوٚو یِم چیٖز چھُ اَکھ اِنسان یُتھُے گَرِ نٮ۪بَر نیران چھُ، یہِ چھُ یِمَن چیٖزَن ہُنٛد خیال تھاوان، پَرواے چھُنہٕ تَتھ۔ تُہۍ ما لٲگِو سُہ پَلو یَتھ مَل آسہِ، یعنی یُس گنٛدٕ آسہِ، یَتھ مُشُک آسہِ یِوان، یَتھ بدبوٗ آسہِ یِوان، تہِ ما کَرِ کانٛہہ، تہِ چھُنہٕ کَرُن۔ لیکن وۄنۍ چھُ تھاوُن خیال، مثال کے طور پر ییٚلہِ بہٕ گَرِ درٛاس، مےٚ تھوٚو تِمَن چیٖزَن ہُنٛد خیال کہِ یِمَن ہُنٛد مےٚ خیال تھاوُن چھُ شرعی اعتبار۔ اس لیے یۄس زٔنۍ آسہِ، تٔمِس تہِ کیٛاہ چھُ تھاوُن؟ تٔمِس تہِ چھُ شیٖشہٕ وٕچھِ سۄ، لیکن پَتہٕ وٕچھِ سۄ، مےٚ ما روٗد کانٛہہ جسمُک تان ما روٗدُم نوٚنُے۔ یۄس مُسلمان زٔنۍ آسہِ، سۄ وٕچھِ نا یِمَے چیٖز، مےٚ ما لوٚگ تیُتھ کانٛہہ لباس تِتھ پٲٹھۍ یُس باقیَن مےٚ کُن مٲیِل کرِ۔ لیکن آز کیٛاہ چھِ کران؟ آز یُس وۄنۍ لاگان چھِ پَلو، آز چھِنا مطلب جیٖنٕز لاگان چھِ بٔچی، چھِنا لاگان، تٔمِس کیٛاہ غرض چھُ آسان لاگنُک؟ یعنی یہِ باقٕے گژھن مٲیِل گژھٕنۍ مےٚ کُن، أمِس چھُ یِہوٚے غرض آسان۔ چھُنہ آسان تی؟ یہِ کیٛازِ چھُ تیٚلہِ کران ڈیوڈرنٹ اور باقٕے باقٕے تِم چیٖز استعمال کران اور باقٕے، یعنی پنُن بُتھ سجاوان اور پتہٕ بیوٹی پارلرن منٛز گنٹہٕ وادے دِوان اور ہفتہٕ پتہٕ ہفتہٕ گژھان؟ أمِس کیٛاہ وجہ چھُ آسان؟ وجہ چھُ آسان یِہوٚے کہِ مےٚ چھِ باقٕے پانس کُن مٲیِل کران۔ میک اپ یا باقٕے شرعی اعتبار اگر آسہِ، بُمہٕ چھَنہٕ کَڑنہٕ کِہیٖنۍ اور باقٕے، یہِ ہیٚکہِ کٔرِتھ گَرَس منٛز۔ ہاں، پنٛنِس شوہرَس خٲطرٕ یُس شادی شُدہ آسہِ، ہیٚکہِ نا کٔرِتھ؟ مسلہٕ چھُنہٕ کینٛہہ۔ یا پنٛنہِ بیٚنہِ آسان چھِ گَرَس منٛز یا باقٕے، یِم ہٮ۪کَن نا پانہٕ ؤنۍ یہِ چیٖز کٔرِتھ، پانہٕ اَکھ أکِس خٲطرٕ ہاوان، مطلب، اَصٕل پٲٹھۍ ہسا چھِ أسۍ وٕنکیٚس روزان گَرَس منٛز۔ لیکن نٮ۪بَر یُتھُے نیرِ، تَمہِ ساتہٕ چھُنہٕ کَرُن ظٲہِر۔ گوٚو، یہِ چھُ تھاوُن اَتٮ۪ن خیال۔ گوٚو، یہِ نَتہٕ بَنہِ، گوٚو، اَوَے آو أمِس منع تَمہِ ساتہٕ، تیٚلہِ کیٛازِ یہِ بَنہِ وجہ فتنُک باقین ہٕنٛدِ خٲطرٕ۔ ثم ختم الآية سبحانه بتحريض القواعد على الاستعفاف۔ وٕچھِو، پتہٕ کیٛاہ ووٚن رۄبن لاسٹس اتھ آیتہِ منٛز؟ کہِ یِم قواعد تہِ بُزرگ تہِ آسن، تِمن تہِ آو پتہٕ حِصہٕ دِنہٕ کہِ اگر تُہۍ امہِ نِش پتھٕے روٗزِو، تُہۍ تہِ تھٲیِو پردے کٔرِتھ، سُے گوٚو بہتر۔ اجازت آو گۄڈٕ دِنہٕ ہُمو شروٗطو سان، پتہٕ آو وننہٕ اگر تُہۍ تہِ یعنی پردے کٔرِو، سُے گوٚو کیٛاہ؟ وأوضح أنه خير لهم۔ واضح کوٚر رۄبن کہِ یہِ چھُ تِہنٛدِ خٲطرٕ بہتر۔ وَإِن لَمْ يَتَبَرَّجْنَ، یعنی اگرچہِ تِم ہُہ زیب و زینت اظہار کرن نہٕ کینٛہہ، میک اپ کرن نہٕ کِہیٖنۍ، تَمہِ باوجوٗد اوس تِمن اجازت کہِ تِم ہٮ۪کن بُتھ وۄنۍ یَلہٕ تھٲوِتھ، لیکن رۄب فرماوان چھُکھ، اگر وۄنۍ تہِ بنٛدٕے تھٲیِو، سُے چھُ تُہنٛدِ خٲطرٕ کیٛاہ؟ فظهر بذلك فضل التحجب والتستر بالثياب ولو من العجائز۔ اَتہِ گوٚو ظٲہِر کہِ فضیلت ہسا چھِ حجاب کرُن، پردٕ کرُن پلوٕ سۭتۍ، اگرچہِ یہِ بُزرگ زٔنۍ تہِ آسہِ۔ وَأَنَّهُ خَيْرٌ لَهُنَّ مِنْ وَضْعِ الثِّيَابِ۔ یہِ چھُ بہتر کَمہِ کھۄتہٕ؟ یہِ تھاوِ پَلو پَنُن بٕتھِ نِش اور اَتھو نِش پَتھر۔ فَوَجَبَ أَنْ يَكُونَ التَّحَجُّبُ وَالِاسْتِعْفَافُ عَنْ إِظْهَارِ الزِّينَةِ خَيْرًا لِلشَّابَّاتِ مِنْ بَابِ أَوْلَىٰ۔ ییٚلہِ بُزرگ زَنہِ آو وَننہٕ، یۄس نہٕ کیٛاہ میک اپ کَرِ کِہیٖنۍ تہِ اور ییٚمِس نہٕ نِکہٕچ اُمید چھِ کِہیٖنۍ، أمِس آو وَننہٕ، ژےٚ چھُے وۄنۍ اِجازت، ژٕ ہٮ۪کَکھ بٕتھِ پٮ۪ٹھ پَردٕ پَتھر تھٲوِتھ۔ پَتہٕ آو أمِس تہِ وَننہٕ، لیکن بہتر چھُے چانہِ خٲطرٕ تہِ کہِ ژٕ تھاوَکھ بٕتھِس پَردَے۔ وۄنۍ کیٛاہ چھِ تیٚلہِ حالت کٔمِس، یۄس نوجوان آسہِ، تٔمِس کیٛاہ چھُ؟ تٔمِس چھُ زیادٕ حق تھاوان کہِ تٔمِس خٲطرٕ چھُ یہِ تھاوُن۔ توٚر نا یہِ فِکرِ؟ توٚر نا اَمیُک یہِ فِکرِ پٔتھۍ کِنۍ بیک گراوُنٛڈ؟ وَأَبْعَدُ لَهُنَّ عَنْ أَسْبَابِ الْفِتْنَةِ۔ اور یہِ چھُ ساروی کھۄتہٕ دوٗر تھاوان یِمن کَمہِ نِش؟ فِتنہٕ کیو اسبابو نِش۔ یہِ آوا سمجھ یہِ اَمہِ آیتہِ ہُنٛد؟ ابن باز صٲبُن کِتھ پٲٹھۍ سمجھے أسۍ؟ اَتٮ۪ن چھُ بُزرگ زَنٮ۪ن ہُنٛد، لیکن اَسہِ آو پانے سمجھ کہِ لۄکچٮ۪ن کیٛاہ گوٚژھ تیٚلہِ حُکُم آسُن۔ اور تِمن بُزرگ زَنٮ۪ن تہِ آیہِ شروٗط تھاونہٕ، تۄہہِ آسیو یِتھ پٲٹھۍ، یِتھ پٲٹھۍ شروٗط۔ ٹھیٖک چھا؟ اچھا، اَمہِ پتہٕ وٕچھِو تُہۍ وۄنۍ بیٛاکھ آیت۔ اللہ تعالیٰ فرماوان، ابن باز رحمۃ اللہ علیہ فرماوان، وقال سبحانہ، اور اللہ تعالیٰ ہن ہسا فرموو، قل للمؤمنین یغضوا من ابصارہم، یا رسول اللہ صلی اللہ علیہ وسلم، مومن مردن ؤنِو حض کہِ تِم تھاون کیٛاہ؟ یغضوا من ابصارہم، تِم تھاون پننہِ نظرٕ جُکٲوِتھ۔ یغضوا من ابصارہم۔ غض اصلی چھِ اتھ ونان کیٛاہ؟ غض البصر۔ کیٛاہ؟ غض البصر چھِنہ اتھ ونان؟ غض چھِ اصلی ونان کتھ؟ قصر۔ غضس کیٛاہ چھِ عربی پٲٹھۍ معنی؟ یعنی عربی پٲٹھۍ یہِ بیٛاکھ لفظ، قاف، صاد تہٕ رے، قصر۔ غضُک مطلب گوٚو نہٕ أچھ تھاونہِ ؤٹِتھ۔ مطلب، اگر أچھ یِتھ پٲٹھۍ چھِ وٕچھان، بہٕ تھاوو یِتھ پٲٹھۍ أچھ ؤٹِتھ، بہٕ ما چھُس ہٮ۪کان وۄنۍ کِہیٖنۍ وٕچھِتھ۔ یہِ گوٚو نہٕ غضُک مطلب۔ مطلب، بہٕ چھُس نہ وٕنکیٚس وٕچھان یِتھ پٲٹھۍ۔ غضُک بصر گوٚو، مطلب، بہٕ وٕچھِ کہِ یوکُن۔ گوٚو، بہٕ ہٮ۪کہٕ ہا دوٗر تام وٕچھِتھ، لیکن مےٚ کیٛاہ کَرِ؟ مےٚ کَرِ پننہِ أچھ کیٛاہ؟ پست۔ مےٚ وٕچھ وۄنۍ أڑسٕے ہَنہِ تام۔ اَتھ چھِ وَنان غض۔ کیٛاہ چھِ وَنان؟ غض البصر۔ تۄہہِ آو سمجھ؟ بیٛاکھ گوٚو کیٛاہ؟ غمض البصر۔ سُہ کیٛاہ گوٚو؟ سُہ گوٚو أچھے تھاونہِ کیٛاہ؟ ؤٹِتھ۔ شریعتن ما ووٚن أچھ تھٲیِو ؤٹِتھ، شریعتن ووٚن کیٛاہ؟ مومِن مردن ؤنِو أچھ تھٲیِو جُکٲوِتھ۔ من ابصارہم، پننیو چشمو منٛز تھٲیِو سا کیٛاہ چھِ اَپٲرۍ؟ روٗد چھا یِوان؟ تۭر؟ ٹھیٖک چھُ۔ یہِ آو نا سمجھ؟ قل للمؤمنین یغضوا من ابصارہم، مومِن مردن ؤنِو حض کہِ پننہِ چشمہٕ تھاون کیٛاہ؟ جُکٲوِتھ۔ ویحفظوا فروجہم، اور پننٮ۪ن شرمگاہن کرن حفاظت۔ ذالک ازکیٰ لہم، یہِ ہسا چھُ یِہنٛدِ خٲطرٕ بہتر، یہِ ہسا چھُ یِہنٛدِ خٲطرٕ زیادٕ خٲرُک سبب، زیادٕ یعنی برکتُک سبب۔ ازکیٰ حض چھُ گژھان خٲرُک مطلب، ازکیٰ حض چھُ برکتُک مطلب گژھان، ازکیٰ حض چھُ بیٛاکھ مطلب گژھان یعنی پٲکی ہُنٛد سبب۔ وٕچھِو تُہۍ، یُتھُے مومِنَن آو نا وَننہٕ کہِ پننٮ۪ن چشمہٕ تھٲیِو سا جُکٲوِتھ اور شرمگاہن کٔرِو حفاظت، اَتھ آو وَننہٕ ذالک ازکیٰ لہم۔ ییٚلہِ پتہٕ برونٛٹھ کُن وَنو نا أسۍ، وقل للمؤمنات یغضضن من ابصارہن ویحفظن فروجہن، تَتہِ آوٕے نہٕ وَننہٕ ذالک ازکیٰ لہن، ما آو وَننہٕ؟ گوٚو مردن ہٕنٛدِ آو وَننہٕ ذالک ازکیٰ لہم۔ شیخ صالح بن عبداللہ العثیمین فرماوان، وَنان کیٛازِ؟ مردن منٛز چھُ آسان زَنٮ۪ن کُن مٲیِل گژھنُک یعنی یہِ آمٕژ طبیعتس منٛز زیادٕ ترٛاونہٕ۔ تۄہہِ آو تِمن بیٚیہِ ہن وننہٕ کہِ ہے، یہِ کٔرِو سا، کیٛازِ یہِ چھُو تُہنٛدِ خٲطرٕ کیٛاہ زیادٕ بہتر۔ ہُمن یہِ چھُ پٲکی ہُنٛد سبب۔ آوا سمجھ؟ زَنٮ۪ن ہٕنٛدِ وِزِ آو نہٕ یہِ وننہٕ۔ ٹھیٖک چھا؟ اتھ پٮ۪ٹھ اگر ریسرچ تہِ اکھ انسان وٕچھِ تہٕ سُہ تہِ چھُ آز تران ماڈرن ریسرچ تل تہِ فِکرِ کہِ یوٗتاہ مردن چھُ آسان زَنٮ۪ن کُن مٲیِل گژھان، تیوٗتاہ چھِنہٕ زَنہِ گژھان مردن کُن۔ تَوَے چھُ مردس کیٛاہ چھُ آمُت؟ ژۄن خاندارنٮ۪ن تام اجازت دِنہٕ کہِ سُہ ہیٚکہِ ژور خاندر۔ اور زَنہِ کٔژ چھِ؟ اکھ۔ چھُنہ؟ اس لیے، مگر کانٛہہ نفر چھُ آسان، یہِ چھُ کران نکاح، یہِ چھُ وَنان، بہٕ ہسا کرٕ ہا وۄنۍ کیٛاہ؟ دوٚیِم نکاح۔ بٔلۍ حض آسان خیٲلی پَلاو آسان، یہِ چھُ خاندارنہِ کُنہِ ساتہٕ بامبراوان آسان، بہٕ کرٕ دوٚیِم نکاح۔ لیکن نتہٕ چھُنہٕ أمِس پَتہٕ، یہِ چھُنہٕ لۄکُٹ مسلہٕ آسان، أمِس چھُ اگر دوٚیِم نکاح کرِ، أمِس چھُ عدل کرُن، أمِس گژھِ تیٖژاہ استطاعت تہِ آسٕنۍ کہِ یہِ ہیٚکہِ دۄن دۄن پٲلِتھ، اور بچہِ یِم آسان پوٚتُس تِمن پرورش کرٕنۍ، یہِ چھُنہٕ لۄکُٹ مسلہٕ، حالانکہ اجازت چھُ۔ لیکن ییٚتہِ کیٛاہ چھُ گژھان کٲم، اگر کٲنٛسہِ ما آسہِ استطاعت تہِ آسٮ۪س، اور یہِ چھُ وَنان کہِ بہٕ ہسا کرٕ، کانٛہہ زٔنۍ چھِ، أمِس چھُنہٕ خیال تھاوَن وول کٕہٕنۍ، بہٕ ہسا کرٕ أمِس سۭتۍ نکاح، أمِس چھُ مگر کیٛاہ وٕچھان؟ سوسایٹی بدکٲری ہِنٛدۍ نظرِ چھِنہ وٕچھان۔ اور اگر یہِ حرام رِلیشن شِپس منٛز آسہِ، ایکسٹرا میرِٹل رِلیشن شِپس منٛز، تَتھ چھُنہٕ، سُہ چھُنہٕ باسان۔ آوا سمجھ؟ یہِ اوس یعنی نفر اکھ وَنان، وَنان اوس، ہے، بہٕ ہسا کرٕ ہا دوٚیِم نکاح، لیکن تٔمِس چھِ وَنان، مےٚ چھِ ضروٗرت باسان کہِ مےٚ چھِ کٔمِس ضروٗرت چھِ دوٚیمہِ نکاحٕچ۔ تٔمِس چھِ وَنان خاندارِنۍ کہِ بہٕ ژَلہٕ ییٚتہِ۔ ٹھیٖک چھا، مےٚ ووٚن پَتہٕ تٔمِس، ووٚنمَس، ہے، ژےٚ ما آے تیٚلہِ فٲیدٕ کِہیٖنۍ، ییٚلہِ ژٕ دوٚیِم کَرَکھ، گۄڈٕنِکۍ ژَلہِ، ژےٚ روزی کٔژ وۄنۍ؟ عقٲبی۔ گوٚو نا مسلہٕ؟ گوٚو ووٚنمَس، ژےٚ چھُے، اس لیے کر ژٕ صبر، چھُنہ؟ بیٚیہِ چھُنہٕ اچانک، اگر کٲنٛسہِ دوٚیِم نکاح مثال کرُن آسہِ، أمِس کیٛاہ چھُ کرُن؟ أمِس چھُنہٕ اچانک کانٛہہ فٲصلہٕ نیُن۔ أمِس چھُ یعنی گۄڈٕنِچ خانٛدارِنۍ کَتھ منٛز؟ کانفِڈنسَس منٛز نِنۍ، اَصٕل پٲٹھۍ سَمجھاوُن، یہِ چھُنہٕ بامبر کَرٕنۍ۔ عربَس منٛز چھُ مطلب کلچرٕے تَتہِ۔ تَتہِ کوٚر أکۍ نفرَن دوٚیِم خانٛدر، گۄڈٕنِچ خانٛدارِنۍ دیُت تٔمِس گِفٹ، 30 لَچھَن ہُنٛد کِنہٕ کۭتِس گِفٹ دیُتنَس۔ کٔمِس؟ دوٚیمہِ خانٛدارنہِ أمۍ سٕنٛدِس۔ آوا سمجھ؟ گوٚو تٔمِس چھِ یورَے کران حِصہٕ دِوان، تٔمِس چھِ وَنان سٲنۍ خانٛدار گٔژھۍ نہٕ حرامَس منٛز گژھٕنۍ۔ لیکن ییٚتہِ چھُنہٕ یہِ مسلہٕ۔ گوٚو اس لیے، یعنی اَتھ منٛز چھُ یہِ حظ یہِ تربیت کرنٕچ ضروٗرت۔ چھِنہ کۭژاہ یِم زَنہِ چھِ، یِم کیٛاہ چھِ؟ یِمن چھُنہٕ وۄنۍ نکاح بنان، تِمن چھُ وۄنۍ وٲنٛس تیٖژاہ گٔمٕژ، تِمن چھُنہٕ وۄنۍ نکاح سہل سہل بنان، چھُنہ؟ تِم تہِ چھِنہٕ مگر آسان دوٚیِم خانٛدارِنۍ بننہٕ خٲطرٕ کٲنٛسہِ تیار۔ گوٚو اس لیے ایز سوسایٹی چھِ اَسہِ تربیت ضروٗرت، لیکن اَتھ چھُ زبردست عدل أمِس کرُن اور یہِ حظ یہِ بیٚیہِ گژھِ أمِس پتہٕ آسٕنۍ استطاعت تہِ، نتہٕ گژھِ یہِ پوٚتُس فتنسٕے منٛز تَمہِ سۭتۍ، ہاں، یہِ کرِ ہُمن تہِ پوٚتُس خراب۔ بہرحال، یہِ کتھ پٮ۪ٹھ ٲسۍ أسۍ وَنان؟ یہِ ٲسۍ أسۍ وَنان کہِ رۄبن فرموو، یعنی، ذلك أزكى لهم۔ إن الله خبير بما يصنعون۔ بے شک اللہ تعالیٰ چھُ خبر تھاوان یہِ کینٛژھا یِم عملہٕ کران چھِ۔ خبیٖر چھِ وَنان تٔمِس یُس أنٛدروٗن تہِ زانان چھُ۔ وقل للمؤمنات، اور بیٚیہِ ؤنِو حظ مومِن زَنٮ۪ن، یغضضن من ابصارہن، کہِ تِم تہِ جُکاوَن پننہِ چشمہٕ۔ ویحفظن فروجہن، اور تِم تہِ کرن پننٮ۪ن شرمگاہن حفاظت۔ ولا یبدین زینتہن، اور تِم کرن نہٕ ظٲہِر پنٕنۍ زیٖنت، الا ما ظہر منہا، سوائے یہِ تَمہِ منٛز پانے ظٲہِر گژھان چھُ، یہِ تَمہِ زیٖنتہٕ منٛز پانے ظٲہِر گژھان چھُ۔ ولیضربن بخمرہن علی جیوبہن، اور بیٚیہِ ترٲوِن تِم پنٕنۍ خمار، خمار گوٚو یُس کلس یِم ژادر آسان چھِ پٮ۪ٹھ، سُہ ترٲوِن سۄ پننٮ۪ن، جیوب چھِ وَنان یَتھ گردنہِ بۄن کُن یُس حصہٕ آسان چھُ، یعنی اَتھ پٮ۪ٹھ ترٲوِن سۄ۔ ہاں، ولا یبدین زینتہن، اور پنٕنۍ زیٖنت مہٕ کٔرِن ظٲہِر، الا لبعولتہن، سوائے پننٮ۪ن شوہرن نِش، او آبائہن، یا پننٮ۪ن مالٮ۪ن نِش، او آباء بعولتہن، یا پننٮ۪ن، یعنی شوہرن ہٕنٛدٮ۪ن مالٮ۪ن نِش، یعنی ہیہَر بابن نِش، او ابنائہن، یا پننٮ۪ن شُرٮ۪ن نیٚچوٮ۪ن نِش، او ابناء بعولتہن، یا پننٮ۪ن خانٛدار سٕنٛدٮ۪ن نیٚچوٮ۪ن نِش۔ خانٛدار آسہِ کٲنٛسہِ، تٔمِس آسہِ ہا گۄڈٕنیُک خانٛدار، تٔمِس آسان تٔمۍ سٕنٛدۍ نیٚچوۍ۔ اچھا، او اخوانہن، یا پننٮ۪ن باین نِش، او بنی اخوانہن، یا پننٮ۪ن باین ہٕنٛدٮ۪ن نیٚچوٮ۪ن نِش، یعنی بابتھٕرن نِش، او بنی اخواتہن، یا پننٮ۪ن بیٚنٮ۪ن ہٕنٛدٮ۪ن نیٚچوٮ۪ن نِش، او نسائہن، یا مُسلمان زنٮ۪ن نِش۔ اتھ چھِ زٕ تفسیٖر، اکھ تفسیٖر چھُ مُسلمان زنٮ۪ن نِش، یۄس کافر زٔنۍ آسہِ، تٔمِس چھُ سُے حُکم یُس غیر محرم مردس چھُ آسان۔ اکھ تفسیٖر چھُ اتھ سُے۔ اچھا۔ بیٚیہِ کیٛاہ؟ او ما ملکت ایمانہن، یا یِم تِمن کیٛاہ آسن؟ لونڈی یِم تِمن آسن۔ اتھ چھُ اکھ تفسیٖر یِہوٚے کہِ لونڈی یِم تِمن آسن، عربس منٛز آسان غلام لونڈی آسان، اگر تِمن گرس منٛز لونڈی آسن، تِمن نِش تہِ ہٮ۪کن کٔرِتھ۔ أڑۍ چھِ وَنان، اکھ تفسیٖر چھُ اتھ کہِ اگر غلام تہِ ٲسۍ نا تِمن آسان، سُہ اوس گریُک بٲژ آسان، تٔمِس نِش ہیٚکہِ ہا یہِ بُتھ ظٲہِر کٔرِتھ۔ لیکن زیادٕ صحیح تفسیٖر چھُ اتٮ۪ن چھُ لونڈین مُتعلق۔ اچھا۔ او التابعین غیر اولی الاربہ من الرجال، یا یِتھے پٲٹھۍ مردو منٛز یِم تِم آسان، یِم گرسٕے منٛز آسان چھِ، تِمن چھِنہٕ مگر شہوت آسان کِہیٖنۍ تہِ۔ تِم چھِنہٕ آسان، مطلب، زَنٮ۪ن ہٕنٛدٮ۪ن معاملاتن ہٕنٛدۍ پتہ، تِم چھِنہٕ، مطلب، زَنٮ۪ن کُن مٲیِل آسان، مطلب، کانٛہہ نفر چھُ تیُتھ تہِ آسان، یِمن نہٕ شہوتٕے چھِ آسان۔ او الطفل، اور یِتھے پٲٹھۍ بچہِ یِم آسان، الذین لم یظہروا علی عورات النساء، یِمن نہٕ وُنہِ اطلاع لوٚبمُت چھُ، یِمن چھَنہٕ پَیی کہِ یِم پردٕکۍ سترٕکۍ مسلہٕ کیٛاہ چھِ آسان۔ لۄکٕٹۍ بچہِ چھِنہٕ آسان، یِمن نہٕ پَیی چھِ آسان یِم چیٖز۔ تِمن نِش چھُ مرد تہٕ زٔنۍ کیٛاہ آسان؟ ہیوٗ۔ تِمن چھُنہٕ باسان، مطلب، چھِنہٕ لۄکٕٹۍ بچہِ آسان، یِم وُنہِ ممیز آسان کِہیٖنۍ، یا تِمن یِتھ پٲٹھۍ 6 وُہٕرۍ، 7 وُہٕرۍ چھِ آسان، تِمن چھَنہٕ پتہ آسان یِم مسلہٕ۔ اچھا، ولا یضربن بارجلہن، اور بیٚیہِ مہ سا دِیِن تِم ٹاس پنٕنۍ کھۄر مہٕ پکنٲوِن تِتھ پٲٹھۍ، لیعلم ما یخفین من زینتہن، تاکہِ معلوم گژھِ تہِ یہِ کینٛژھا یِمو زیٖنت چھُپٲوِتھ تھٲومٕژ چھِ۔ یعنی چھِنہ آسان یِم آسان پازیب یا باقٕے چھِ آسان لٲگِتھ، ہا، سُہ گژھِ ظٲہِر۔ وتوبوا الی اللہ جمیعا، اور سٲری کٔرِو سا اللہ تعالیٰ ہس کُن توبہٕ، ایھا المؤمنون، اے مومنو، لعلکم تفلحون، تاکہِ تُہۍ گٔژھِو کامیاب۔ گوٚو اس لیے یہِ چھِ اَسہِ نِش آیت۔ یہِ چھِ آیت۔ یعنی یِم چھِ زٕ آیتہٕ اَتٮ۪ن۔ فرماوان چھُ، یہِ آیہِ نا سمجھ یِہُنٛد معنی؟ آو نا سمجھ معنی؟ بہٕ وَنہٕ اَتھ منٛز، وۄنۍ وَنو أسۍ بیٚیہِ تہِ اَتھ مُتعلِق۔ وٕچھِو، اَتٮ۪ن چھُ اَکھ چیٖز اَسہِ تھاوُن یاد، گۄڈَے وَنہٕ بہٕ سُہ اَکھ چیٖز، سُہ گوٚو کہِ اَتٮ۪ن کیٛاہ فرموو اللہ تعالیٰ ہن؟ فرموو مردن مُتعلِق توٚر اَسہِ فِکرِ، مردن چھُ آمُت وَننہٕ، نظرٕ تھٲیِو سا جُکٲوِتھ، شرم گاہَس کٔرِو سا حفاظت۔ اور پتہٕ آو وننہٕ زنٮ۪ن، زنٮ۪ن کیٛاہ وننہٕ؟ نظرٕ تھٲیِو جُکٲوِتھ، یعنی غیر محرم مردو نِش، اور شرم گاہن کیٛاہ کٔرِو؟ حفاظت۔ اور پنٕنۍ زیٖنت مہ سا کٔرِو ظٲہِر۔ ولا یبدین زینت، پنٕنۍ زینت مہٕ کٔرِن ظٲہِر، الا ما ظہر منہا، یہِ کینٛژھا اَمہِ منٛز پانے ظٲہِر گژھِ۔ بُتھ ما چھُ پانے ظٲہِر گژھان؟ ٹھیٖک چھا؟ بُتھ چھُ ییٚلہِ یہِ ظٲہِر کرِ تیٚلے گژھِ۔ گوٚو اکھ چھُ سُہ الا ما ظہر منہا۔ پتہٕ کیٛاہ فرموو؟ ولیضربن بخمرہن علی جیوبہن، اور بیٚیہِ یُس یہِ خمار آسہِ، یہِ تھٲوِن سۄ پننِس سیٖنن پٮ۪ٹھ تہِ تھٲوِن یہِ۔ ولا یبدین زینتہن، اور پنٕنۍ زینت مہٕ کٔرِن ظٲہِر۔ وٕچھِو ہُتٮ۪ن تہِ کیٛاہ وَننہٕ؟ ولا یبدین زینتہن، پنٕنۍ زینت مہٕ کٔرِو ظٲہِر کینٛہہ، سوائے یہِ پانے ظٲہِر گژھان چھِ۔ اَتٮ۪ن چھِ مُراد ظٲہِری زینت، یِم ظٲہِری طور پر أمۍ سُنٛد چھُ آسان اعضا چھُ یا پَلو پۄشاک یا یِتھَے پٲٹھۍ زیورات یا باقٕے آسان أمِس لٲگِتھ۔ یُس وۄنۍ ییٚتٮ۪ن آو نا وَننہٕ، پننہِ دوٚیمِس جایہِ آو نا وَننہٕ کہِ زینت مہٕ کٔرِو ظٲہِر، اَتٮ۪ن چھُ باطنی زینت، یعنی یِم نہٕ أمِس باقین چھِ ہاوٕنۍ۔ ٹھیٖک ہے، تہٕ وۄنۍ چھُ اَتٮ۪ن تَتھ زینتس مُتعلِق، یِہوٚے بُتھ اور باقٕے یِم اَتھ منٛز اَتھٕ اور نَرِ۔ گوٚو وَنان، یِم مَسا کٔرِو ظٲہِر کِہیٖنۍ، سوائے کَمَن نِش کٔرِو ظٲہِر وۄنۍ؟ وۄنۍ آو تِہُنٛد ذِکِر کرنہٕ کہِ کٔمِس کٔمِس نِش ہٮ۪کَن یِم باطنی زینت ظٲہِر کٔرِتھ۔ وٕچھِو وۄنۍ تُہۍ، یِم اَمہِ پَتہٕ ایٚکسیپشنز آیہِ نا، وۄنۍ کٔمِس کٔمِس نِش ہٮ۪کو باطنی زینت ظٲہِر کٔرِتھ؟ تِم چھِنہ ایٚکسیپشنز، لیکن تِم چھِنہٕ اَکے لیولہِ ہِنٛدۍ۔ تِمن نِش ہٮ۪کن یِم، مطلب، زٔنۍ یۄس چھِ، أمِس چھِ باطنی زینت، یُس یہِ سورُے چھُپاوان ٲس، یُس نہٕ باقین یہِ ہاوِ ہا، مطلب، کلہٕ پٮ۪ٹھ نلس تام، یہِ ہیٚکہِ ہا نہٕ باقین ہٲوِتھ وۄنۍ۔ وۄنۍ آو أمِس وننہٕ کہِ یہِ کٔرۍ زِ نہٕ ظٲہِر، سوائے کٔمِس کٔمِس نِش؟ یِمن یِمن نِش، یِمن یِمن نِش ہیٚکہِ یہِ ظٲہِر کٔرِتھ، لیکن ہر کٲنٛسہِ نِش نہٕ ہیوٗے۔ یِم چھِ سٲری تِم، یِمن نِش یہِ باطنی زینت ظٲہِر ہیٚکہِ کٔرِتھ، لیکن ہر کانٛہہ چھُنہٕ اَکے لیولہِ ہُنٛد۔ ٹھیٖک چھا؟ وٕچھِو تُہۍ، کیٛازِ تَوَے کوٚر رۄبن شروٗع کَمہِ سۭتۍ؟ شوہر۔ کیٛازِ شوہرس نِش کیٛاہ ہیٚکہِ؟ شوہرس، یِم چھِ آسان اکھ أکۍ سٕنٛدِ خٲطرٕ لباس۔ أمِس چھُنہٕ شوہرس نِش، یِمن بٲژن دۄن چھُنہٕ اکھ أکِس کانٛہہ چیٖز چھُپاوُن۔ اَوَے، اَوَے، نہ، تۄہہِ آو سمجھ میٛٲنۍ کَتھ؟ یہِ چھُ اصل، یہِ چھُ سمجھُن ضروٗری، نتہٕ گژھِ کٲنٛسہِ کنفیوٗجن۔ یعنی مطلب، اَتٮ۪ن تھٲو رۄبن ایٚکسیپشن کہِ یۄس یہِ باطنی زینت تُہۍ باقین نِش چھُپاوان چھِو، سۄ ہیٚکِو تُہۍ یِمن یِمن ہٲوِتھ۔ لیکن یِم سٲری چھِنہٕ اَکے لیولہِ ہِنٛدۍ کِہیٖنۍ۔ آوا سمجھ؟ کانٛہہ آسہِ سُہ، ییٚمِس تُہۍ بُتھُے یوت ہیٚکِو ہٲوِتھ اور اَتھے یوت ہیٚکِو ہٲوِتھ، اور کانٛہہ آسہِ سُہ، ییٚمِس نِش تُہۍ جسمُک کٕہٕنۍ تہِ تان چھُپاوُن چھُ، مثال شوہر۔ تۄہہِ سمجھ یِوان مسلہٕ؟ یہِ آو سمجھ؟ یہِ آو نا سمجھ؟ اَتھ منٛز گوٚژھ نہٕ کنفیوٗجن گژھُن کِہیٖنۍ۔ یعنی مطلب، رۄبن فرموو کہِ یُس باطنی زینت چھِ، یۄس تُہۍ باقین نِش چھُپاوان چھِو، وۄنۍ کمن کمن نِش ہیٚکِو تُہۍ ظٲہِر کٔرِتھ؟ رۄبن فرموو نہٕ کۭژاہ کۭژاہ ہن ہیٚکِو، سُہ چھُ اَسہِ تران پتہٕ فِکرِ باقیو نصوٗصو تل کہِ کٔمِس کٔمِس نِش کوٗتاہ ہیٚکہِ ظٲہِر کٔرِتھ۔ ٹھیٖک چھا؟ وۄنۍ رۄبن فرموو پتہٕ یِہوٚے شوہرس نِش، اَسہِ ووٚن کہِ بٲژ زٕ کیٛاہ، یِمن چھُنہٕ اکھ أکِس نِش کٕہٕنۍ تہِ چیٖز چھُپاوُن، یہِ چھُ مطلب یِم آیہِ اکھ أکِس پٮ۪ٹھ حلال بناونہٕ۔ اور وۄنۍ چھُ أمِس مول موج چھُس، مول چھُس مثال کے طور پر، مٲلِس نِش یِم چیٖز یعنی جسمٕکۍ تان أمِس ظٲہِر گژھن، ہیہَر بابس نِش گژھِ أمِس تِمن، یعنی مطلب تَتھ کیٛاہ کَرِ یہِ؟ یعنی یہِ کَرِ سُہ ہیزِٹیشن، یعنی تِم چیٖز ظٲہِر کرنس، چھُنہ؟ مٲلِس نِش اگر مثال اَتھٕ تہِ کَرِ ظٲہِر یا نٔر تہِ کھسہِ مثال کے طور پر ہیوٚر بانہٕ چھلنہٕ وِزِ، لیکن ہیہَر بابس تھی باسہِ نہٕ أمِس یہِ ٹھیٖک۔ یا یِتھَے پٲٹھۍ خانٛدار سٕنٛدۍ شُرۍ یِم آسَن، بیٚیِس خانٛدارنہِ ہِنٛدۍ نیٚچوۍ أمِس آسَن، تِمَن نِش گژھِ أمِس زیادَے پَہَم کہِ نہ سا یِمَن نِش گوٚژھ نہٕ مےٚ یہِ تہِ گژھُن ظٲہِر۔ آو تۄہہِ سمجھ؟ گوٚژھ تۄہہِ اِجازت چھُ، یہِ ہیٚکہِ ہُم باطنی زیٖنت منٛز أڑہَن ظٲہِر کٔرِتھ، لیکن کۭژاہ ہَن، سۄ چھِ ہر کٲنٛسہِ ہِنٛدِ خٲطرٕ پَنٕنۍ پَنٕنۍ۔ ٹھیٖک چھا؟ تَتھ چھِ پَنٕنۍ پَنٕنۍ لِمِٹٕس، سارنٕے خٲطرٕ نہٕ کینٛہہ۔ کانٛہہ وَنہِ ہے، وٕچھ سا، اَتٮ۪ن آو وَننہٕ کہِ باطنی زیٖنت کٔرِو سا ظٲہِر، یوٗتاہ یہِ شوہرَس نِش ظٲہِر ہیٚکہِ کٔرِتھ، یہِ ہیٚکہِ سارنٕے خٲطرٕ تیٖژاہ ہَن ظٲہِر کٔرِتھ، نہ تہِ چھُنہٕ اَمہِ تَل اَمیُک مفہوٗم۔ آوا سمجھ یہِ؟ گوٚو یہِ آو اَتٮ۪ن اَسہِ۔ اچھا، وٕچھتو وۄنۍ ابن باز رحمۃ اللہ علیہ کیٛاہ فرماوان چھُ۔ وَنان چھُ، أمر الله سبحانه في هاتين الآيتين الكريمتين، اللہ تعالیٰ چھُ یِمن آیتِ کریمہ ہن دۄن منٛز حُکُم دِوان، المؤمنين والمؤمنات بغض الأبصار۔ اللہ تعالیٰ چھُ حُکُم دِوان مومِن مردن اور مومِن زنٮ۪ن کہِ چشمہٕ تھٲیِو سا کیٛاہ؟ جُکٲوِتھ۔ وحفظ الفروج، اور شرم گاہن کٔرِو سا حفاظت۔ یعنی مطلب اگر شہوات چھو تِم کٔرِو سا جٲیز طریٖقس منٛز پوٗرٕ، حرامس منٛز مہٕ گٔژھِو۔ وما ذلك، یہِ کیٛازِ وَنان؟ یہِ نسا چھُنہٕ الا سوائے ییٚمہِ موٗجوٗب رۄبن کوٚرمُت منع یا حُکُم دیُتمُت، لعظم فاحشة الزنا، کیٛازِ یُس بدکٲری ہٕنٛز یُس یہِ فحٲشی چھِ، یہِ چھِ انتہٲیی زیادٕ بٔڑ۔ توے یِم وسائل أمِس اَتھ کُن نِن، رۄبن کوٚر تِمو نِش کیٛاہ؟ منع۔ وما يترتب عليها من الفساد الكبير، اور اَتھ پٮ۪ٹھ چھُ پتہٕ لازم یِوان، یُتھُے بدکٲری ہُنٛد یہِ بٮ۪مٲرۍ پھٔہلان چھےٚ نا سوسایٹی منٛز، اَتہِ چھُ انتہٲیی زیادٕ فساد پھٔہلان بین المسلمین۔ کمن منٛز؟ مسلمانن منٛز۔ آوا سمجھ؟ گوٚو توے کوٚر رۄبن اَمہِ کیو وسائلو نِش منع، یِم تۄہہِ اَمہِ کٮ۪ن اَتھ بدکٲری کُن نِن، تَمہِ نِش کوٚر اللہ تعالیٰ ہن کیٛاہ؟ منع۔ ونان، ولأن إطلاق البصر من وسائل مرض القلب۔ ونان کیٛازِ چشمہٕ ییٚلہِ یِتھَے پٲٹھۍ بے لگام ترٛاوِ، چھُنہ، چشمہٕ ییٚلہِ یہِ، أچھ ییٚلہِ یہِ بے لگام ترٛاوِ، یہِ أمِس خۄش چھُ گژھان وٕچھُن تہِ وٕچھان چھُ یہِ، اَمہِ سۭتۍ کیٛاہ گژھان چھُ؟ یہِ چھُ تِمو وسائلو منٛزٕ یِم أمِس دِلس منٛز بٮ۪مٲرۍ کران چھِ پٲدٕ۔ ہاں، ووقوع الفاحشة، اور یِم چھِ تِمو ذٔریعو منٛز یِم أمِس فحٲشی منٛز گژھنُک، یعنی فحٲشی منٛز واقع کران، چھُنہ؟ أچھ کِنی چھُنہ گۄڈٕ گژھان، ییٚلہِ نہٕ کانٛہہ نفر وٕچھی کٲنٛسہِ کُن تہٕ أمِس کیٛاہ گژھِ؟ خیال تہِ ما گژھِ پٲدٕ کِہیٖنۍ۔ ییٚلہِ وٕچھُن، اَتے چھِ خیالات پٲدٕ۔ وغض البصر من أسباب السلامة من ذلك، اور چشمہٕ جُکاوٕنۍ چھِ اَمہِ نِش سلامتی ہٕنٛدۍ اسبابو منٛز۔ ییٚلہِ اکھ اِنسان چشمہٕ تھایہِ جُکٲوِتھ، یہِ روزِ اَمہِ دِلچہِ بٮ۪مارِ نِش روزِ محفوٗظ اور فحٲشی نِش کیٛاہ روزِ؟ محفوٗظ۔ ولهذا قال، توے فرمو ربن، قل للمؤمنين يغضوا من أبصارهم ويحفظوا فروجهم۔ مومن مردن ؤنِو کہِ چشمہٕ تھاوَن جُکٲوِتھ اور شرم گاہن کرن حفاظت۔ ذلك أزكى لهم إن الله خبير بما يصنعون۔ یہِ چھُ یِہنٛدِ خٲطرٕ زیادٕ پٲکی ہُنٛد سبب، خٲرُک سبب، برکتُک سبب، اور اللہ تعالیٰ چھُ زانان تہِ یہِ کیٛاہ سا تُہۍ عملہٕ کران۔ فغض البصر وحفظ الفرج أزكى للمؤمن في الدنيا والآخرة۔ چشمہٕ جُکاوٕنۍ اور شرم گاہس حفاظت کرٕنۍ، یہِ چھُ مومنس خٲطرٕ پٲکی ہُنٛد اور برکتُک اور خٲرُک سبب دُنیاہس منٛز تہِ تہٕ آخرتس منٛز تہِ۔ وإطلاق البصر والفرج من أعظم أسباب العطب والعذاب في الدنيا والآخرة۔ اور چشمہٕ یَلہٕ ترٛاونہِ، بے لگام ترٛاونہِ، اور شرم گاہ یِتھے پٲٹھۍ بے لگام ترٛاوُن، اَتھ نہٕ حفاظت کرٕنۍ، وَنان یہِ ہسا چھُ بڑیو اسبابو منٛز، کَمہِ کیو؟ ہلاکت کیو اسبابو منٛز اور عذاب کیو اسبابو منٛز، دُنیاہس منٛز تہِ تہٕ آخرتس منٛز تہِ۔ عطب گوٚو ہلاک، ڈسٹرکشن۔ نسأل الله العافية من ذلك۔ أسۍ چھِ اللہ تعالیٰ ہس اَمہِ نِش کیٛاہ منٛگان؟ عافیت منٛگان۔ أسۍ چھِ اللہ تعالیٰ ہس یِمو چیٖزو نِش منٛگان عافیت۔ اچھا۔ وأخبر عز وجل، اور اللہ تعالیٰ ہن دِژ اَمہِ پتہٕ خبر، أنه خبير بما يصنعه الناس، کہِ رۄب ہسا چھُ خبر تھاوان تَتھ مُتعلِق کینٛژھا لُکھ کران چھِ۔ وأنه لا يخفى عليه خافية، رۄبس چھُنہٕ کانٛہہ تہِ یُس تہِ چیٖز چھُپاوان چھُ، سُہ چھُنہٕ رۄبس نِش چھُپِتھ۔ اَسہِ ووٚن نا، خبیٖر گوٚو سُہ یُس ہِڈن چیٖز تہِ زانان چھُ۔ اچھا، وفي ذلك تحذير، وَنان اَتھ منٛز ہسا چھِ کیٛاہ؟ تحذیٖر، کھوژناونہٕ یِوان۔ للمؤمن، مومن اکھ چھُ، أمِس چھِ تحذیٖر، أمِس چھُ کھوژناونہٕ یِوان، من ركوب ما حرم الله عليه، کہِ یہِ گژھِ تِمن چیٖزن پٮ۪ٹھ سوار، تِم چیٖز کرِ یہِ، یِم اللہ تعالیٰ ہن حرام کٔرۍ۔ چھُنہ کھوژناونہٕ، ییٚلہِ رۄبن فرموو، ہے، بہٕ چھُس زانان تہِ یہِ تُہۍ کران چھِو، اَتہِ کیٛاہ توٚر فِکرِ؟ اس لیے تُہۍ مہ سا کٔرِو یِم چیٖز۔ والإعراض، اچھا، وفي ذلك تحذير للمؤمنين من ركوب ما حرم الله عليه والإعراض، اَتٮ۪ن لیکھزیو اعراض، اَتھ چھُ گوٚمُت اعراض، یہِ چھُ اعراض۔ والإعراض عما شرع الله له۔ اور بیٚیہِ چھُ یَتھ منٛز کھوژناونہٕ یِوان مومن کہِ یہِ پھِرِ تَمہِ نِش بُتھ یُس أمِس اللہ تعالیٰ ہن مشروع کوٚرمُت چھُ۔ تَمہِ نِش پھِرِ یہِ بُتھ، اَمہِ نِش آو یہِ کھوژناونہٕ۔ وتذكير له، اور بیٚیہِ چھِ أمِس اَتھ منٛز یاد دہٲنی، بأن الله سبحانه يراه، کہِ اللہ تعالیٰ چھُ کیٛاہ أمِس وٕچھان، ويعلم أفعاله الطيبة وغيرها، اور اللہ تعالیٰ چھُ أمِس، یعنی اللہ تعالیٰ چھُ زانان أمۍ سٕنٛز سارے کامہِ، چاہے یہِ رٕژ کامہِ چھا کران یا بدل کانٛہہ کٲم چھُ کران، رۄب چھُ سُہ سورُے زانان۔ كما قال تعالى، یِتھ پٲٹھۍ اللہ تعالیٰ فرماوان چھُ، اللہ تعالیٰ فرماوان چھُ، يعلم خائنة الأعين، اللہ تعالیٰ چھُ چشمن ہٕنٛز خیانت زانان۔ مطلب، کُنہِ ساتہٕ چھِ وٮ۪سہٕ زٕ آسان بِہِتھ، دوس زٕ آسان بِہِتھ، ٹھیٖک چھا؟ مطلب، دوس زٕ آسان بِہِتھ، اَپٲرۍ گُزرِ کانٛہہ غیر محرم زٔنۍ۔ ہُمِس یُس أمِس دوست آسہِ نا اَتٮ۪ن بِہِتھ، تٔمِس تَرِ نہٕ فِکرِ کہِ أمۍ وُچھ أمِس کُن۔ آ سمجھ، تِتھ پٲٹھۍ وٕچھِ یہِ، أمِس تَرِ نہٕ فِکرِ کہِ أمۍ ہسا وُچھ أمِس کُن، لیکن رۄبَس نِش چھُنہٕ یہِ چیٖز چھُپِتھ۔ اللہ تعالیٰ فرماوان، يعلم خائنة الأعين وما تخفي الصدور۔ اللہ تعالیٰ چھُ زانان چشمن ہٕنٛز خیانت تہِ اور یہِ کینٛژھا دِل چھُپاوان چھِ، سیٖنہٕ یہِ کینٛژھا چھُپاوان چھِ، سُہ سورُے چھُ اللہ تعالیٰ زانان۔ سُہ سورُے چھُ اللہ تعالیٰ زانان۔ ٹھیٖک چھا؟ وقال تعالى، اور اللہ تعالیٰ فرماوان چھُ، یعنی یہِ کیٛاہ چھُ اَتٮ۪ن؟ رۄبن فرموو گۄڈٕ کہِ چشمہٕ تھٲیِو سا جُکٲوِتھ، یہِ ہسا چھُ تُہنٛدِ خٲطرٕ پٲکی ہُنٛد سبب۔ پتہٕ فرموو اللہ تعالیٰ ہن، رۄب ہسا چھُ زانان یہِ کیٛاہ سا تُہۍ کران چھِو۔ رۄبس نِش تہِ چھُنہٕ تُہنٛز کانٛہہ عمل چھُپِتھ۔ ییٚلہِ رۄبن یہِ فرموو نا، گوٚو اتھ منٛز چھُ رۄب کھوژناوان مومنس کہِ ژٕ مہ سا گژھ حرام چیٖزن منٛز ملوث، اور بیٚیہِ ییٚمہِ نِش کہِ ژٕ مہٕ کر تَمہِ نِش اعراض کینٛہہ، ژٕ مہٕ پھِر تَمہِ نِش بُتھ کینٛہہ، ییٚمیُک رۄبن حُکُم دیُتمُت چھُنَے یا یُس رۄبن مشروع کوٚرنَے۔ اور بیٚیہِ چھِ اتھ منٛز یاد دہٲنی مومنس کہِ اللہ تعالیٰ چھُے وٕچھان، اللہ تعالیٰ چھُے چانہِ کامہِ زانان، یہِ ژٕ کران چھُکھ، چاہے اصل کٲم چھُکھا کران یا بُرٕ کٲم کران چھُکھ۔ اتھ کیٛاہ ونان؟ اتھ چھِ أسۍ ونان یعنی یہِ مراقبہ۔ کیٛاہ چھِ ونان؟ مراقبہ گوٚو مطلب کیٛاہ گوٚو؟ یہِ خیال تھاوِ اکھ انسان، یہِ یقیٖن تھاوِ اکھ انسان کہِ اللہ تعالیٰ چھُ مےٚ وٕچھان۔ اگر اَسہِ یہِ یقیٖن گژھِ نا پٲدٕ کہِ اللہ تعالیٰ چھُ اَسہِ وٕچھان، سٲنۍ زندگی گژھِ بہتر۔ پتہٕ چھِنہٕ ضوٚرتھ أمِس انسانس CCTV اور باقٕے گژھن نہٕ أمِس نظر، أمِس چھِنہٕ تِم ضوٚرتھ، ییٚلہِ أمِس یقیٖن آسہِ کہِ اللہ تعالیٰ چھُ مےٚ۔ وقال تعالى، اور اللہ تعالیٰ فرماوان چھُ، فرماوان، وما تكون في شأن، چھِو نہٕ تُہۍ کُنہِ معاملس منٛز آسان، کُنہِ کامہِ منٛز، ہا، وما تتلو منه من قرآن، اور چھِو نہٕ تُہۍ کانٛہہ قرآن آسان پران، ولا تعملون من عمل، اور چھِو نہٕ تُہۍ کانٛہہ عمل کران، إلا كنا عليكم شهودا، سوائے أسۍ چھِو تۄہہِ تتھ پٮ۪ٹھ گواہ، أسۍ چھِ سُہ عمل وٕچھان، إذ تفيضون فيه، ییٚلہِ تُہۍ سُہ عمل کران چھِو آسان۔ رۄب چھُ فرماوان، کانٛہہ تہِ کٲم ٲسۍتو تُہۍ کران، رۄب چھُ تُہنٛز ہر کانٛہہ کٲم وٕچھان۔ وٕنکیٚس چھِنہ أسۍ یتھ درسس منٛز بِہِتھ، اللہ تعالیٰ چھُ وٕچھان۔ اور اللہ تعالیٰ چھُ سون ظٲہِر تہِ پتہ اور اللہ تعالیٰ چھُ سون باطن تہِ پتہ۔ آو سمجھ؟ یعنی کُس کیازِ کٔمِس کُن وٕچھان چھُ، کٔمِس کیٛاہ غرض چھُ، کُس کَمہِ غرضہٕ خٲطرٕ چھُ بیوٗٹھمُت۔ رۄبَس ہٮ۪کو نہٕ أسۍ دھوکہٕ دِتھ، اس لیے پَنٕنۍ نیت چھِ، پَنٕنۍ اغراض، پَنٕنۍ مقاصد چھِ أکِس اِنسانَس صحیح کَرٕنۍ۔ أسۍ چھِ بیٖٹھمٕتۍ اللہ تعالیٰ سٕنٛزِ رضامندی خٲطرٕ ییٚتٮ۪ن، چھِنہ؟ رۄب تھٲوِن یہِ قبوٗل اور اللہ تعالیٰ کٔرِن سانٮ۪ن گۄنہَن مغفرت۔ آمیٖن۔ وَنان، "والواجب على العبد أن يحذر ربه"۔ وَنان، واجب چھُ بندس پٮ۪ٹھ کہِ سُہ کھوژِ پننِس رۄبس۔ "وأن يستحي منه"۔ ہاں؟ اور سُہ کرِ حیا پننِس رۄبس نِش، "أن يراه على معصيته"۔ سُہ کرِ حیا ییٚمہِ نِش کہِ رۄب وٕچھِ أمِس پننہِ نافرمٲنی منٛز۔ رۄب وٕچھِ أمِس تَتھ کامہِ منٛز یۄس رۄب سٕنٛز نافرمٲنی چھِ۔ "أو يفقده من طاعته"۔ یا رۄب لبہِ نہٕ أمِس تَتٮ۪ن کِہیٖنۍ یۄس رۄب سٕنٛز اطاعت چھِ۔ "التي أوجب عليه"، یۄس رۄبن أمِس پٮ۪ٹھ واجب ٲس۔ گوٚو، أسۍ گژھو نا حیا کرٕنۍ۔ أسۍ گژھو اَمہِ نِش کیٛاہ کرٕنۍ؟ حیا گژھو أسۍ کرٕنۍ۔ مثال کے طور پر، یعنی یہِ ترِ اَسہِ دُنیٲوی ایگزامپل فِکرِ۔ تۄہہِ منٛز زن آسہِ کانٛہہ، مطلب، تٔمۍ آسہِ ووٚنمُت، اَز اوس نا اَسہِ درس، تٔمۍ آسہِ ووٚنمُت تۄہہِ منٛز کہِ بہٕ تہِ حظ یِمہٕ، بہٕ یِمہٕ اَز ضروٗری۔ ٹھیٖک چھا؟ اور بہٕ آسَن مثال کے طور پر زانان۔ پتہٕ یی نہٕ سُہ، تٔمِس گژھِ نا پتہٕ حیا دوٚیمہِ لٹہِ فیس کرنس، ہے، وۄنۍ وَنہِ مےٚ سُہ اَز ژٕ کیٛازِ آیَکھ نہٕ؟ مثال کے طور پر۔ چھُنہ اَسہِ یہِ تران؟ گوٚو، أسۍ چھِ دُنیاہَس منٛز اکھ أکِس نِش کیٛاہ کران؟ حیا کران کہِ أسۍ نہ گٔژھۍ نہٕ تٔمۍ سٕنٛز مُخالفت کرٕنۍ۔ تَوَے ٲسۍ سٲنۍ سلف وَنان کہِ "لا تجعل الله أهون الناظرين إليك"۔ چھُنہ آمُت وَنان کہِ اللہ تعالیٰ مہٕ بنٲیِوُن ساروی کھۄتہٕ حقیٖر وٕچھن وول۔ دُنیاہَس منٛز چھُو تُہۍ اگر بیٚیہِ کانٛہہ تھاوون أمِس وٕچھنہٕ خٲطرٕ، یہِ کرِ نہٕ غلط۔ مطلب، اگر بٕے روزو تۄہہِ وٕچھنہٕ خٲطرٕ، چلاو سا موبایل گوٚبرا دۄہَس، بہٕ وٕچھِ ژٕ کیٛاہ کیٛاہ وٕچھکھ۔ یہِ بہرِ اَتٮ۪ن ہُہ سٔرٕچ کرنَس اورٕ یورٕ کانٛہہ چیٖز ما؟ گوٚو اس لیے یہِ چھُ کیٛاہ دِوان؟ مےٚ دِوان ویلیو اللہ تعالیٰ سٕنٛدِ کھۄتہٕ زیادٕ پننہِ عملہِ سۭتۍ دِوان ثٲبِت کٔرِتھ۔ نتہٕ چھُنہ ییٚلہِ نہٕ یہِ کٕہٕنۍ تہِ آسہِ نا وٕچھان، تیٚلہِ تہِ کُس چھُ وٕچھان؟ رۄب۔ توتہِ چھُ رۄب وٕچھان۔ گوٚو اس لیے غرض چھُ، مثال کے طور پر یِتھَے پٲٹھۍ أسۍ چھِ زَن درس دِوان، وۄنۍ چھُ زَن ٹیٖچر، میل ٹیٖچر چھُ زَن درس دِوان، فیٖمیلٕز چھِنہ، یُتھُے برونٛٹھ کَنہِ چھِنہ آسان، فیٖمیلو منٛز بہرِ نہٕ زیادٕ کالَس اُستادَس کُن کانٛہہ وٕچھنَس، یہِ چھُ وَنان، روب وَسہِ یا کینٛہہ گژھِ، یہِ چھُنہٕ ٹھیٖک گژھان کِہیٖنۍ۔ لیکن وۄنۍ زَن آسہِ اَمہِ بجایہِ CCTV، یہِ حظ یہِ، ہُہ سکریٖن برونٛٹھ کَنہِ۔ اَتٮ۪ن تہِ کُس چھُ، اَتٮ۪ن تہِ چھُنہ أمِس اَمہِ چیٖزُک خیال تھاوُن۔ کیٛازِ؟ رۄبَن فرموو، "قل للمؤمنين وقل للمؤمنات يغضضن من أبصارهن"، یعنی چشمہٕ تھٲیِو جُکٲوِتھ، شہوت سان مہٕ وٕچھِو کِہیٖنۍ۔ ضروٗرت ییٚمہِ ساتہٕ آسہِ، ہاں، تَمہِ ساتہٕ وٕچھِو سا۔ گوٚو، یِتھ پٲٹھۍ أسۍ ییٚتٮ۪ن تھاوو خیال، تِتھَے پٲٹھۍ کَتٮ۪ن چھُ تھاوُن خیال؟ مثال کے طور پر، کٲنٛسہِ چھُ نِکاح زَن آسان، ییٚتہِ چھِ مےٚ وٕچھمٕتۍ کینٛہہ نفر حظ، تِم تہِ کُنہِ کینٛہَن علاقَن منٛز، تَتہِ یُس مولوی صٲب چھُنہ آسان، اِنشاءاللہ، یعنی یہِ چھُنہٕ أسۍ پننہِ ییٚمہِ جماعتٕچ یٲژ کَتھ کَران کینٛہہ، ایز سوسایٹی کیٛاہ چھُ اَسہِ گوٚمُت۔ یا زیُٹھ آسہِ نا کانٛہہ، یُس نہٕ أمِس واتان تہِ چھُ آسان مہراز کِہیٖنۍ، سُہ تہِ یِوان مہرِنۍ وٕچھنہِ۔ مرد حظ، مرد یِوان مہرِنۍ وٕچھنہِ۔ مولوی صٲب، پَتہٕ تھاوان أڑۍ مولوی صٲب تٔمِس مہرِنہِ کیٛاہ؟ کَلَس پٮ۪ٹھ تھاوان اَتھٕ، تہٕ یہِ چھِ غیر محرم۔ چھُنہ؟ وٕچھِو تُہۍ، بہٕ چھُس نا بہٕ زَن مثال، بہٕ زَن گژھٕ کُنہِ جایہِ مہرِنۍ وٕچھنہِ۔ مثال، اگر بہٕ گژھٕ، سٲری کیٛاہ کَرَن؟ یَتھ أسۍ وَنان چھِ کیٛاہ؟ تھۄکہٕ لگاوان سٲری، وَنان، "یہِ کیٛاہ دٔلیٖل چھِ؟ یہِ نہ سا چھُنہٕ، یہِ کیٛاہ کَران چھُ؟" یہِ ما چھُ جٲیِز؟ وۄنۍ ما وٕچھِ بہٕ اَتٮ۪ن، گوٚو مےٚ گژھِ لُکَن ہٕنٛز شرم، ہے، وَنان بَچہِ نہٕ اوٚتَن وٕچھُن۔ وۄنۍ زَن اوٚن میٛانہِ گَرِکیو تٔمۍ سٕے مہرنہِ فوٹوگراف تُلِتھ، بہٕ وٕچھِ پَتہٕ موبایلَس پٮ۪ٹھ گَرِ۔ اس لیے بہٕ کٔمِس کھوٗژُس تیٚلہِ، رۄبَس کِنہٕ لُکَن؟ بہٕ چھُس لُکَن کھوٗژان۔ اس لیے بہٕ گوٚژھُس گَرِ تہِ تھاوُن، یعنی اگر نہٕ مےٚ کانٛہہ آسہِ، مطلب موبایلَس، میٛانہِ گَرِکٮ۪ن ہٕنٛدِس موبایلَس منٛز آسَن، مثال کٲنٛسہِ ہُنٛد فوٹوگراف، بہٕ وَنہٕ وٕنکٮ۪س چھِ تِم ییٚتٮ۪ن کِہیٖنۍ، وَلہٕ بہٕ وٕچھِ تانۍ۔ اَتہِ کیٛاہ توٚر فِکرِ؟ تیٚلہِ چھُ یہِ کیٛاہ؟ رۄبہٕ سُنٛد وٕچھُن، یہِ چھُ یہِ سمجھان حقیٖر، چھُنہ سمجھان؟ گوٚژھ نہٕ یہِ گوٚژھ نہٕ آسُن، بلکہِ یِہوٚے چھُنہ، یِہوٚے کَرِ اَسہِ ایٖمان مضبوٗط پٲدٕ، ییٚلہِ أسۍ کیٛاہ؟ رۄبَس ساروی کھۄتہٕ ویلیوٗ دِمو، ییٚلہِ أسۍ وَنو کہِ رۄب چھُ اَسہِ وٕچھان۔ چاہے أسۍ خلوتس منٛز آسو یا لُکن تھی آسو، اَسہِ گوٚژھ نہٕ، سون دِل گوٚژھ برابر تیُتھُے آسُن، یعنی یِتھ پٲٹھۍ أسۍ خلوتس منٛز آسان چھِ، یِتھ پٲٹھۍ أسۍ لُکن تھی، لُکن ہُنٛد آسُن اور نہ آسُن گوٚژھ نہٕ اَسہِ کانٛہہ، یہِ حظ یہِ اَسہِ پٮ۪ٹھ اِمپیکٹ ترٛاوُن، کیٛازِ سون معاملہٕ کٔمِس سۭتۍ آسہِ؟ رۄبس سۭتۍ۔ چھا ٹھیٖک؟ گوٚژھ ٹھیٖک۔ یی چھُ ییٚتٮ۪ن اَسہِ تران فِکرِ۔ ثم قال سبحانه، اور اَمہِ پتہٕ چھُ اللہ تعالیٰ فرماوان، "وقل للمؤمنات يغضضن من أبصارهن ويحفظن فروجهن"۔ اور مومن زنٮ۪ن تہِ ؤنِو حظ کہِ تِم تہِ کرن پنٕنۍ چشمہٕ پست اور پنٕنٮ۪ن شرم گاہن کرن حفاظت۔ فأمر المؤمنات بغض البصر، اللہ تعالیٰ ہن دیُت مومن زنٮ۪ن تہِ حُکم کہِ چشمہٕ تھٲیِو جُکٲوِتھ۔ وحفظ الفرج، اور شرم گاہن کٔرِو حفاظت۔ كما أمر المؤمنين بذلك، یِتھ پٲٹھۍ مومن مردن دیُتُن حُکم، صيانة لهن من أسباب الفتنة، کیازِ؟ فتنہٕ کیو اسبابو نِشہِ بچاونہٕ خٲطرٕ، پروٹیکشن۔ وتحريضا لهن على أسباب العفة والسلامة، اور تِمن حرص دیُن، یعنی پاک دامنی اور سلامتی ہٕنٛدۍ یِم سبب چھِ، تِم کٔرِو سا اختیار۔ اَمہِ سۭتۍ ہسا روٗزِو تُہۍ پاک دامن تہٕ سلامت، ییٚلہِ تُہۍ پنٕنۍ چشمہٕ تھٲیِو جُکٲوِتھ اور پنٕنٮ۪ن شرم گاہن حفاظت کٔرِو۔ ٹھیٖک چھا؟ اچھا۔ ثم قال سبحانه، اور اَمہِ پتہٕ کیٛاہ چھُ رۄب فرماوان؟ "ولا يبدين زينتهن إلا ما ظهر منها"۔ اور تِم نسا کرن نہٕ پنٕنۍ زیٖنت کرن نہٕ تِم ظٲہِر کِہیٖنۍ، سوائے یہِ امہِ منٛز پانے ظٲہِر گژھان چھُ۔ وٕچھِو تُہۍ، وۄنۍ وٕچھنٲے تَنہٕ إلا ما ظهر منها۔ وَنان، قال ابن مسعود، ابن مسعود صٲبن ووٚن، ما ظهر منها يعني بذلك ما ظهر من اللباس۔ وَنان، ما ظهر منها کیٛاہ گوٚو؟ یہِ پانے ظٲہِر گژھِ، مُراد ہسا چھُ ییٚتٮ۪ن لباس۔ مُراد کیٛاہ چھُ ییٚتٮ۪ن؟ فإن ذلك معفو عنه، اَتھ چھِ معٲفی۔ سیوٚدُے کَتھا، یعنی، مطلب، پٮ۪ٹھٕ چھُنہ أمِس کانٛہہ نتہٕ کانٛہہ پَلو لاگُن، سُہ گژھِ نہ ظٲہِر۔ مطلب، کرٛہُن تہِ اگر لاگان چھِ، کرٛہُن تہِ چھَنہ زیٖنتٕے، اَتھ منٛز تہِ چھَنہ خوٗبصوٗرتی آسان۔ وۄنۍ ما وَنو أمِس کہِ اَتھ تہِ لاگ وۄنۍ پٮ۪ٹھٕ کانٛہہ بُہٕرۍ ہا، تَمے سۭتۍ چھُپاو۔ بوٗز ٹھیٖک؟ أمِس گوٚژھ نہٕ تہِ غرض آسُن، یہِ أمِس منٛز ظٲہِر گژھِ۔ ومراده بذلك رضي الله عنه الملابس التي ليس فيها تبرج وفتنة۔ وٕچھِو ابن باز وَنان، وَنان ییٚتٮ۪ن چھُ مُراد ابن مسعود صٲبُن کہِ سُہ لباس یَتھ منٛز نہٕ بذاتِ خود زیب و زیٖنت آسہِ، یُس نہٕ تبرج آسہِ کینٛہہ، یعنی یُس نہٕ تیُتھ لباس آسہِ کینٛہہ یُس أمۍ سُنٛد کیٛاہ جسم نوٚن آسہِ کڑان۔ چھُنہ رسول اللہ علیہ الصلوۃ والسلام فرموو نا، یُس اَسہِ حدیث تہِ یی برونٛٹھ کُن، کہِ رسول اللہ صلی اللہ علیہ وسلم فرموو، کینٛہہ زَنہِ آسَن کیٛاہ، یِم آسَن پَلو لٲگِتھ، لیکن تِم آسَن توتہِ عُریانٕے آسان۔ تۄہہِ آو سمجھ؟ ابن مسعود صٲب کیٛاہ چھُ وَنان؟ یعنی پنٕنۍ زیٖنت مہ سا کٔرِو ظٲہِر، سوائے یُس ظٲہِر چھُ اَمہِ منٛز گژھان۔ ابن مسعود صٲبُن ووٚن مُراد اَتہِ کیٛاہ؟ یُس ظٲہِر چھُ گژھان، سُہ چھُ یِہوٚے لباس یُس نیٚبرۍ کِنۍ یہِ لاگہِ۔ کیٛازِ یعنی یہِ گژھِ پَتہٕ أمِس ظٲہِر، لاسٹُک لباس یُس أمِس پیٚٹھِم آسہِ، سُہ کیٛاہ چھُ گژھان؟ وأما ما يروى عن ابن عباس، وٕچھِو وۄنۍ تُہۍ۔ بہٕ اوسُس اوٚتام وَنان تۄہہِ ابن عباس صٲبَس نِش چھُ آمُت، اَکھ رِوایت چھِ آمٕژ ابن عباس صٲبَس نِش، أنه فسر ما ظهر منها بالوجه والكفين۔ ابن عباس صٲبَن کوٚر تفسیٖر، ووٚنُن ہے، یہِ کینٛژھا اَمہِ منٛز ظٲہِر گژھِ، مُراد ہسا چھُ بُتھ تہٕ اَتھٕ۔ کیٛاہ توٚر فِکرِ؟ رۄبَن فرموو تیٚلہِ، ہے، پَنٕنۍ زیٖنت مہ سا کٔرِو ظٲہِر سوائے بُتھ تہٕ اَتھٕ۔ یہِ چھُ کٔمِس نِش آمٕژ رِوایت کرنہٕ؟ اَکھ رِوایت آمٕژ ابن عباس صٲبَس نِش۔ ابن باز صٲب کیٛاہ وَنان؟ فهو محمول على حالة النساء قبل نزول آية الحجاب۔ یہِ محموٗل کرنہٕ، یہِ چھُ ابن عباس صٲبن تتھ حالتس متعلق ووٚنمُت، ییٚمہِ ساتہٕ نہٕ حجابٕچ آیت وُنہِ نازل ٲس گٔمٕژ۔ ییٚمہِ ساتہٕ نہٕ حجابٕچ آیت نازل ٲس گٔمٕژ، یہِ چھُ تمہِ ساتہٕ، تمہِ ساتہٕ ٲس زٔنۍ ہٮ۪کان بُتھ ظٲہِر، ٹھیٖک چھا؟ یہِ چھُ تمہِ ساتہٕ، یہِ چھُنہٕ ہُتھ وقتس متعلق کینٛہہ، ییٚمہِ ساتہٕ حجابٕچ آیت نازل گٔے۔ گوٚو اکھ جواب چھُ یہِ۔ ٹھیٖک چھا؟ سمجھ آوا؟ اچھا، وأما بعد ذلك، روٗد پتہٕ امہِ پتہٕ ییٚلہِ حجابچہِ آیتہٕ نازل گٔے، فقد أوجب الله عليهن ستر الجميع، رۄبن دیُت تمہِ پتہٕ بنوو واجب رۄبن کہِ سورُے جسم تھٲیِو سا چھُپٲوِتھ، كما سبق في الآيات الكريمات من سورة الأحزاب وغيرها، یِم اَسہِ امہِ برونٛٹھ آیات پرِ۔ وۄنۍ ما کٔرِو تُہۍ أتھۍ یوت تھپھ، ابن عباس صٲبن فرموو رضی اللہ عنہما یِتھ پٲٹھۍ، اَسہِ پرِ امہِ برونٛٹھ تِم آیتہٕ یِم تیٚلہِ بالکل واضح گژھان چھُ۔ وۄنۍ چھُنہ ابن عباس صٲبُن قول، وٕچھِو تُہۍ، اکھ جواب کیٛاہ چھُ اتھ؟ یہِ ہسا آسہِ تتھ وقتس متعلق ییٚمہِ ساتہٕ کیٛاہ اوس؟ ییٚمہِ ساتہٕ وۄنۍ حجابٕچ آیات آسن نازل گٔمژٕ۔ اکھ جواب چھُ یہِ، وٕچھِو وۄنۍ تُہۍ امہِ پتہٕ۔ ونان، ويدل على أن ابن عباس أراد ذلك۔ ونان، اتھ پٮ۪ٹھ چھُ دلالت، یہِ اَسہِ ووٚن نا وۄنۍ، یہِ ابن باز صٲب ونان چھُ، ونان، اتھ پٮ۪ٹھ چھُ دلالت اَسہِ یہِ چیٖز کران کہِ ما رواه عنه علي بن أبي طلحة۔ یہِ کینٛژھا علی ابن ابی طلحہ صٲبن کوٚر روایت، أنه قال: أمر الله نساء المؤمنين إذا خرجن من بيوتهن في حاجة أن يغطين وجوههن من فوق رؤوسهن بالجلابيب ويبدين عينا واحدة۔ یہِ پوٚر نا اَسہِ اَمہِ برونٛٹھ؟ گوٚو ابن عباس صٲبس نِش چھُ اکھ قول یہِ، یہِ بُتھ تہٕ اَتھٕ ہسا چھُ۔ ہورٕ چھُ ہُہ قول، سُہ چھُ صحیح سندو سان ثٲبت۔ کُس ہیوٗ؟ یعنی یہِ تھٲوِن سا سورُے چھُپٲوِتھ تہٕ اکھ أچھ تھٲوِن سا یَلہٕ وٕچھنہٕ خٲطرٕ۔ یہِ چھُنہ تَتھ سۭتۍ ٹکراوان؟ وۄنۍ توٚر فِکرِ، وۄنۍ کِتھ کٔنۍ کَرو أسۍ جمع؟ جمع چھُ یِتھ پٲٹھۍ کہِ یُس یہِ قول چھُ، یہِ چھُ کَمہِ ساتہٕ؟ ییٚمہِ ساتہٕ نہٕ وُنہِ حجابچہِ آیتہٕ نازل آسہٕ گٔمٕژ۔ گوٚو یہِ اکھ۔ اچھا۔ وقد نبه على ذلك شيخ الإسلام ابن تيمية، ونان اتھ متعلق چھِ تنبیہ کٔرمٕژ شیخ الاسلام ابن تیمیہ وغيره من أهل العلم والتحقيق، یِم اہل علم اور اہل تحقیق چھِ، تِمو چھِ اتھ متعلق تنبیہ اَسہِ کٔرمٕژ۔ وهو الحق الذي لا ريب فيه۔ ابن باز فرماوان رحمۃ اللہ علیہ، یِہوٚے چھُ حق، اتھ منٛز چھُنہٕ کُنہِ تہِ قٕسمُک کانٛہہ شک۔ اتھ منٛز چھُنہٕ کُنہِ تہِ قٕسمُک کانٛہہ شک۔ وۄنۍ کیٛاہ توٚر فِکرِ؟ اتٮ۪ن توٚر فِکرِ، یُس اتٮ۪ن آمُت چھُ، إلا ما ظهر منها، رۄبن فرموو کہِ زیٖنت مہ سا کٔرِو ظٲہِر سوائے ییٖژاہ ہن ظٲہِر گژھان چھِ۔ یُس ابن مسعود صٲبُن قول چھُ رضی اللہ عنہ، سُے چھُ زیادٕ صحیح اتھ متعلق، ہاں، سُے چھُ زیادٕ صحیح کہِ اتٮ۪ن چھُ مُراد ظٲہری لباس۔ اور یُس ابن عباس صٲبس نِش قول چھُ آمُت نقل کرنہٕ کہِ اتٮ۪ن ہسا چھُ بُتھ تہٕ اتھٕ مُراد، بُتھ تہٕ اتھٕ ہسا ہیٚکہِ یہِ ظٲہِر کٔرِتھ، سُہ چھُنہٕ صحیح، کیازِ ابن عباس صٲبس نِش چھُ اتھ مُخالف قول تہِ ثٲبت، یُس اَسہِ امہِ برونٛٹھ وُچھ کہِ سُہ اوس ونان ابن عباس صٲبن ووٚن کہِ سورُے چھُپٲوِتھ سا سوائے اکھ أچھ تھٲوِن سا یَلہٕ۔ تیٚلہِ یہِ قول چھُ، اگر ابن عباس صٲبن فرمومُت آسہِ یہِ قول، مےٚ ووٚن نا سُہ چھُنہٕ صحیح، صحیح مُراد یعنی یہِ چھُنہٕ تِمن نِش صحیح نقل آمُت کرنہٕ کینٛہہ، یا اگر وۄنۍ صحیح آسہِ تہِ، تیٚلہِ چھُ مُراد یہِ تتھ وقتس مُتعلق ییٚمہِ ساتہٕ نہٕ وُنہِ حجابچہِ آیتہٕ نازل آسہٕ گٔمژٕ۔ ٹھیٖک چھا مسلہٕ؟ اور وٕچھِو وۄنۍ تُہۍ۔ بیٚیہِ چھُ اَتھ منٛز بیٛاکھ جواب تہِ، یُس اَمہِ پتہٕ چھُنہ اللہ تعالیٰ فرماوان اَتھ منٛز، ولا یبدین، اَمہِ پتہٕ حظ دوٚیمہِ لٹہِ، دوٚیمہِ جایہِ، ولا یبدین زینتہن الا لبعولتہن، ولا یبدین زینتہن الا لبعولتہن، یِم نسا کٔرِن نہٕ پنٕنۍ زیٖنت ظٲہِر سوائے پنٕنٮ۪ن شوہرن نِش۔ چھُنہ اَتٮ۪ن آمُت یہِ؟ ونان أکِس رِوایتس منٛز چھُ آمُت، ابن عباس صٲب چھُ اتٮ۪ن اتھ زیٖنتس متعلق ونان، یہِ چھُ بُتھ تہٕ اتھٕ۔ ہُہ دوٚیمہِ جایہِ، گۄڈٕنِکِس زیٖنتس متعلق چھُنہٕ ابن عباس صٲب ونان۔ کتھ ہِش زیٖنتس متعلق؟ دوٚیمِس، ییٚتٮ۪ن رۄب فرمان چھُنہ، کٔمِس کٔمِس برونٛٹھ کنہِ ہیٚکِو زیٖنت ظٲہِر، تتٮ۪ن ہسا چھُ ابن عباس صٲب ونان کہِ یہِ چھُ بُتھ تہٕ اتھٕ۔ گوٚو اتٮ۪ن کتھ متعلق چھُ؟ اتٮ۪ن چھُ یہِ کہِ تُہۍ کیٛاہ کیٛاہ ہیٚکِو پننٮ۪ن محرماتن نِش ظٲہِر کٔرِتھ۔ تتھ متعلق چھُ ونان ابن عباس کہِ نارمل محرماتن نِش، محرمن نِش کیٛاہ ہیٚکہِ کٔرِتھ ظٲہِر؟ بُتھ تہٕ پتہٕ شوہرس نِش ہیٚکہِ تمہِ کھۄتہٕ زیادٕ، یُس اَسہِ ووٚن۔ گوٚو غرض چھُ وننُک، یعنی اکھ جواب کیٛاہ ووٚن اَسہِ؟ یہِ ہسا چھُ تتھ وقتس متعلق ییٚمہِ ساتہٕ وُنہِ حجاب چہِ آیتہٕ آسہٕ نازل گٔمژٕ۔ آوا سمجھ؟ دوٚیِم کیٛاہ ووٚن اَسہِ؟ دوٚیِم ووٚن اَسہِ کہِ ابن عباس صٲبس نِش چھُ بیٛاکھ قول یُس اَسہِ اَمہِ برونٛٹھ پوٚر، تِم ٲسۍ ونان کہِ سورُے چھُ تھاوُن أمِس چھُپٲوِتھ، اکھ أچھ تھٲوِن سا یَلہٕ۔ اور ترٛیٚیِم ووٚن اَسہِ کہِ یُس بہٕ ونان چھُس وۄنۍ، ترٛیٚیِم چھُس بہٕ ونان، یُس ہسا یہِ آمُت چھُنہ وننہٕ کہِ بُتھ تہٕ اَتھٕ ہسا چھُ اَتٮ۪ن مُراد، یہِ چھُ ابن عباس صٲبس نِش آمُت نقل کرنہٕ، یہِ چھُ ہُتھ دوٚیمہِ جایہِ مُتعلق، ییٚتٮ۪ن وننہٕ آو کہِ کیٛاہ کیٛاہ چیٖز ہیٚکِو تُہۍ پننٮ۪ن یِمن یِمن نِش ظٲہِر کٔرِتھ۔ تتٮ۪ن ہسا چھُ آمُت بُتھ تہٕ اَتھٕ۔ ٹھیٖک چھا مسلہٕ؟ گوٚو اَتہِ چھُ تران فِکرِ زیادٕ صحیح چھُ اَتھ منٛز کہِ یعنی اَتٮ۪ن چھُ زیٖنت نِش مُراد ظٲہری لباس۔ وٕچھِو تُہۍ وۄنۍ محمد امین الشنقیطی رحمۃ اللہ علیہ چھُنہ، محمد امین الشنقیطی صٲب زٲنِوُن تُہۍ؟ محمد امین الشنقیطی ناو چھُو بوٗزمُت؟ تِم ٲسۍ یعنی بڑیو علماہو منٛزٕ، اضواء البیان چھُ تِہُنٛد تفسیٖر۔ تُہۍ کیٛاہ کران؟ اَدٕ ؤسِو بۄن، ؤسِو بۄن۔ اضواء البیان چھُ تِہنٛدِس تفسیٖرس ناو۔ کیٛاہ چھُ ناو؟ اضواء البیان۔ تِمو چھُ تَتھ منٛز کوٚرمُت ذِکِر۔ یہِ چھُ وَنان، یہِ حظ یہِ صالح ابن عبداللہ العثیمی حفظہ اللہ وَنان چھُ کہِ ییٚلہِ ہسا کُنہِ جایہِ آسہِ نا اَسہِ کنفیوٗجن گژھان کُنہِ آیتس مُتعلق، کُنہِ لفظس مُتعلق، وٕچھُن چھُ کہِ یہِ لفظ ما چھُ بیٚیہِ کُنہِ جایہِ استعمال گوٚمُت قرآنس منٛز، تَتٮ۪ن کیٛاہ معنی چھُ اَتھ۔ تَمہِ سۭتۍ ہسا چھُ کُنہِ ساتہٕ کلیئر اَسہِ گژھان۔ محمد امین شنقیطی صٲبن چھُ یِہوٚے چیٖز ذِکِر کوٚرمُت اضواء البیانس منٛز، اور صالح العثیمی صٲب تہِ چھُ تَتھ کُن ریفرنس دِوان۔ وَنان چھُ محمد امین شنقیطی صٲب چھُ وَنان، ییٚتٮ۪ن تہِ قرآنس منٛز چھُنہ آمُت زیٖنتُک ذِکِر، ییٚتٮ۪ن تہِ قرآنس منٛز کیٛاہ چھُ آمُت، تَتٮ۪ن ہسا چھُ زیٖنت مُراد کانٛہہ چیٖز چھُ اَسہِ نِش، کانٛہہ چیٖز چھُ اَسہِ نِش، کانٛہہ ذات چھُ اَسہِ نِش۔ زیٖنت چھُ مُراد یُس اَمہِ نٮ۪بر آسہِ کانٛہہ چیٖز، یعنی کانٛہہ چیٖز چھُ اَسہِ نِش، اَمہِ نٮ۪بر آسہِ بیٚیہِ کانٛہہ چیٖز، سُہ آسہِ نہٕ اَمہِ ذاتُک حصہٕ کِہیٖنۍ، تٔتھۍ آو وَننہٕ زیٖنت۔ تٔتھۍ کیٛاہ آو وَننہٕ؟ مثال کے طور پر، یہِ چھُنہ اِنسان سُنٛد جسم چھُنہ آسان، یُس أسۍ پَتہٕ پَلو اَتھ پٮ۪ٹھٕ لاگان چھِ، یہِ ما چھِ اَمہِ جسمُک حصہٕ؟ اس لیے یہِ کیٛاہ چھِ؟ تی چھُ وَنان، محمد امین شنقیطی صٲب چھُ وَنان، زیٖنت آو تَتھ خٲطرٕ استعمال کرنہٕ یُس اَمہِ ذاتہٕ نٮ۪بر چھُ کانٛہہ چیٖز آسان، یُس نہٕ اَمہِ ذاتُک حصہٕ چھُ آسان۔ مثال، اللہ تعالیٰ فرماوان، "انا جعلنا ما علی الارض زینۃ لہا"۔ یہِ کینٛژھا زٔمیٖنَس پٮ۪ٹھ چھُ، سُہ ہسا بنٲو اَمِچ اَسہِ زیٖنت۔ گوٚو زیٖنت کیٛاہ چھُ؟ یہِ زٔمیٖنَس پٮ۪ٹھ باقٕے یِم کُلۍ کٔٹۍ اور باقٕے چھِ، یِم ما چھِ زٔمیٖنُک حصہٕ؟ یِم چھِنہ زٔمیٖن نٮ۪بر، یِم چھِ منفصل اَمہِ نِش، لیکن یِم چھِ اَتھ سۭتۍ جوڑنہٕ آمٕتۍ۔ اَتٮ۪ن کیٛاہ آو، اَتھ خٲطرٕ کیٛاہ آو لفظ استعمال کرنہٕ؟ زیٖنت۔ یِتھَے پٲٹھۍ اللہ تعالیٰ فرماوان، "انا زینا السماء الدنیا بزینۃ الکواکب"۔ بزینۃ، اَسہِ سا کوٚر آسمانِ دُنیا خوٗبصوٗرت کَمہِ ذٔریعہٕ؟ تارکو ذٔریعہٕ۔ گوٚو تارک یِم چھِنہ، تِم کیٛاہ چھِ؟ تِم چھِ زیٖنت، لیکن تِم ما چھِ، آسمان ما چھِ تارک؟ تارک چھِ آسمانس منٛز، گوٚو تارک چھِ الگ چیٖز آسمان نِش۔ اَتہِ کیٛاہ دوٚپ؟ زیٖنت کَتھ ووٚن رۄبن؟ یُس یہِ ذات چھِ آسمانٕچ، یُس یہِ ذات چھِ اَمہِ نِش نٮ۪بر۔ چھا ٹھیٖک؟ یِتھَے پٲٹھۍ فرموو رۄبن، "قل من حرم زینۃ اللہ التی اخرج لعبادہ"۔ رۄب فرماوان بیٚیہِ جایہِ سورہ اعرافس منٛز، کُس چھُ سُہ، فرمٲیِو یِمن، کٔمۍ کٔر سۄ زیٖنت حرام یۄس بندن خٲطرٕ اللہ تعالیٰ ہن کٔڑ زٔمیٖنہِ منٛز؟ زٔمیٖنہِ منٛز یُس لباس اور باقٕے یہِ، یہِ کٔمۍ کوٚر حرام؟ گوٚو اَتٮ۪ن تہِ کَتھ آو وَننہٕ زیٖنت؟ تِمن چیٖزن یِم کُنہِ ذاتس سۭتۍ تعلق چھِ تھاوان، تِم چھِنہٕ تَمیُک حصہٕ۔ گوٚو چھُنہ گوٚمُت زیٖنت واریاہن جایَن، یِتھَے پٲٹھۍ چھُ اَمہِ علاوٕ تہِ ایگزامپل۔ وۄنۍ چھُ ییٚتٮ۪ن رۄب فرماوان، ہے پنٕنۍ زیٖنت مہ سا کٔرِو ظٲہِر سوائے یہِ پانے ظٲہِر گژھِ۔ وۄنۍ کیٛاہ آسہِ اَتٮ۪ن تیٚلہِ زیٖنت مُراد؟ زیٖنت آسہِ نہٕ ذاتُک حصہٕ کینٛہہ، زیٖنت آسہِ اَمہِ ذاتہٕ نٮ۪بر۔ گوٚو اس لیے بُتھ چھُ کَمیُک؟ بُتھ چھُ أمِس اِنسان سُنٛد، أمِس زَنہِ ہُنٛد حصہٕ۔ گوٚو یہِ یی نہٕ زیٖنت، زیٖنت یی کُس؟ یُس أمِس نیٚبرۍ کِنۍ لباس آسہِ۔ ٹھیٖک چھا؟ گوٚو اَمہِ تَل تہِ ییٚلہِ أسۍ وٕچھان چھِ قرآن کِتھ پٲٹھۍ چھُ یہِ زیٖنتُک لفظ استعمال کران، ہاں، اَمہِ تَل چھُ تران فِکرِ کہِ زیٖنت ییٚتٮ۪ن یُس وَننہٕ آو کہِ یہِ کینٛژھا پانے ظٲہِر گژھِ، مُراد چھُ کیٛاہ؟ أمۍ سُنٛد لباس۔ اَتٮ۪ن چھُنہٕ مُراد بُتھ تہٕ اَتھٕ۔ ٹھیٖک چھا؟ آوا سمجھ؟ اچھا، ونان، "ومعلوم ما يترتب على ظهور الوجه والكفين من الفساد والفتنة۔" ونان، یہِ ہسا چھُ معلوم کہِ کیٛاہ چھُ پوٚتُس لازم یِوان، اگر بُتھ تہٕ اور اَتھٕ یہِ ترٛاوِ یَلہٕ، اَمہِ سۭتۍ کوٗتاہ فساد تہٕ فتنہٕ چھُ لازم یِوان۔ وقد تقدم قوله تعالى: "وإذا سألتموهن متاعا فاسألوهن من وراء حجاب۔" ییٚلہِ ہسا تِمن کانٛہہ چیٖز تُہۍ مٔنٛگِو، حجاب پتہٕ کٔرِو مٔنٛگِو سا، پردٕ پتہٕ کُن مٔنٛگِو سا۔ ولم يستثن شيئا، رۄبن کوٚڑا کانٛہہ چیٖز اَمہِ منٛز مستثنا کہِ فلٲنۍ چیٖز کلہٕ ہسا ہٮ۪کن نٮ۪بر تِم کٔڑِتھ؟ تِم آو وننہٕ۔ وهي آية محكمة، یہِ چھےٚ محکم آیت، فوجب الأخذ بها، اس لیے واجب چھُ کہِ یہِ آیت یی رٹنہٕ، والتعويل عليها، والتعويل چھُ اتٮ۪ن، اور بیٚیہِ چھُ واجب کہِ أتھۍ پٮ۪ٹھ تھاوو دارمدار، یتھ منٛز وننہٕ آو کہِ ییٚلہِ تُہۍ کانٛہہ چیٖز مٔنٛگِو، پردٕ پٔتھۍ کِنۍ مٔنٛگِو سا۔ وحمل ما سواها عليها، اور واجب چھُ کہِ باقٕے یِم آیتہٕ آسن، تِم یِن أتھۍ پٮ۪ٹھ محموٗل کرنہٕ، باقٕے آیتہٕ یِن اَمے آیتہِ ہٕنٛز روشنی منٛز سمجھنہٕ۔ والحكم فيها عام في نساء النبي صلى الله عليه وسلم وغيرهن من نساء المؤمنين۔ اور یۄس یہِ آیت چھےٚ نا سورہ احزابٕچ، اَمیُک حُکم چھُ تمام زَنٮ۪ن خٲطرٕ، نبی صلی اللہ علیہ وسلم ہٕنٛدٮ۪ن ازواج مطہراتن خٲطرٕ تہِ اور باقین زَنٮ۪ن خٲطرٕ تہِ۔ وتقدم من سورة النور ما يرشد إلى ذلك۔ اور سورہ نورس منٛز تہِ گُزریو اَسہِ تی، یُس اوکُن رہنمٲیی کران چھُ، وهو ما ذكره الله سبحانه في حق القواعد۔ یُس رۄبن کوٚر نا ذِکر کہِ یِم بُزرگ زَنہِ آسن، ہاں، تِمن مُتعلق، وتحريم وضعهن الثياب إلا بشرطين، اور تِمن پٮ۪ٹھ آو حرام کرنہٕ کہِ تِم کیٛاہ ہٮ۪کن بٕتھِ اور اَتھو پٮ۪ٹھٕ پَلو پتھر تھٲوِتھ، سوائے تَتھ آسہِ زٕ شرطہٕ تھاونہٕ۔ گۄڈٕنیُک شرط، كونهن لا يرجون النكاح، تِمن گٔژھ نہٕ نکاحٕچ اُمید آسٕنۍ، نکاح گٔژھۍ نہٕ ژھانٛڈان آسٕنۍ کینٛہہ۔ والثاني عدم التبرج بالزينة، تِم گژھن نہٕ زیب و زینت اظہار کرٕنۍ۔ اَتہِ کیٛاہ توٚر پانے فِکرِ؟ یعنی یُس یِم آیت أسۍ رلاوان چھِ، اَتہِ چھُ تران فِکرِ کہِ یعنی یہِ چھُ سارنٕے خٲطرٕ عام کہِ بُتھ اَتھٕ سورُے چھُ چھُپاوُن، سوائے یُس أمِس لباس وۄنۍ پیٚٹھِم لباس یُس آسہِ، یُس بذات خود سُہ ظٲہِر گژھِ۔ وسبق الكلام على ذلك، اور اتھ پٮ۪ٹھ گُزریو اَسہِ کلام۔ وإن الآية المذكورة حجة ظاهرة، یۄس یہِ آیت چھِ ذِکر آمٕژ کرنہٕ، یہِ چھِ ظٲہِر واضح حجت۔ وبرهان قاطع على تحريم سفور النساء وتبرجهن بالزينة، کہِ حرام ہسا چھُ آمُت قرار دِنہٕ زَنہِ کرن بُتھ پنُن ظٲہِر اور تِم کرن پنٕنۍ زیٖنت ظٲہِر۔ آوا سمجھ؟ ويدل على ذلك أيضا ما ثبت عن عائشة رضي الله عنها۔ وٕچھِو، اتھ پٮ۪ٹھ چھُ دلالت کران یہِ تہِ یُس عائشہ رضی اللہ عنہا نِش ثابت چھُ۔ في قصة الإفك، کتھ بارس منٛز؟ قصة الإفك یُس اوس، یعنی یُس عائشہ رضی اللہ عنہا مُتعلق آو، کوٚر نا تِمو بہتان لگوو نا تِمو، نعوذ باللہ من ذلك، بدکٲری ہُنٛد بہتان کٔمِس لگوو؟ عائشہ رضی اللہ عنہس۔ أنها، تتھ منٛز چھُ آمُت، أنها خمرت وجهها لما سمعت صوت صفوان بن المعطل السلمي۔ چھےٚ نا؟ تۄہہِ چھُو نا یہِ قٕصہٕ بوٗزمُت؟ ییٚلہِ عائشہ رضی اللہ عنہس ٲس نِندٕر پیٚمٕژ، پتہٕ ییٚلہِ صفوان ابن معطل اوس، سُہ تہِ اوس تِمو صحابو منٛز، تٔمِس ٲس نِندٕر کھسان۔ سُہ اوس پتھ گوٚمُت، یُتھُے سُہ اورٕ آو، تٔمۍ وُچھ کۄس؟ عائشہ رضی اللہ عنہا۔ تٔمۍ کوٚر سبحان اللہ۔ تٔمۍ کوٚر یعنی، تٔمۍ ووٚن، "یہِ کیٛاہ ییٚتٮ۪ن کران؟ ہُم ہے باقٕے چھِ سٲری درٛامٕتۍ۔" یُتھُے أمۍ آواز بوٗز نا، عائشہ رضی اللہ عنہا وَنان پانے، وَنان، "مےٚ تھوٚو بُتھ چھُپٲوِتھ۔" مےٚ کیٛاہ تھوٚو تھٲوِتھ؟ اچھا۔ پتہٕ چھِ وَنان عائشہ رضی اللہ عنہا پانے، یعنی أمۍ کِتھ کٔنۍ پرزنٲوٕس بہٕ؟ وَنان، "إنه كان يعرفها قبل الحجاب۔" یہِ ہسا اوس مےٚ پرزناوان کَمہِ ساتہٕ؟ حجاب چہِ آیتہٕ ییٚمہِ ساتہٕ نہٕ وُنہِ نازل آسہٕ گٔمژٕ۔ اور توٚر فِکرِ۔ فدل ذلك على أن النساء بعد نزول آية الحجاب لا يعرفن بسبب تخميرهن وجوههن۔ اَتہِ کیٛاہ توٚر فِکرِ؟ اَتہِ توٚر فِکرِ کہِ ییٚلہِ حجاب چہِ آیتہٕ نازل گٔے، زَنہِ آسہٕ نہٕ پتہٕ پہچاننَے یِوان، ہاں، کیٛازِ تِم ٲسۍ پنُن بُتھ تھاوان کیٛاہ؟ چھُپٲوِتھ۔ ولا يخفى ما وقع فيه النساء اليوم من التوسع في التبرج۔ وَنان اَتھ منٛز چھُنہٕ، یہِ چھُنہٕ مخفی کینٛہہ کہِ لُکھ کوٗتاہ چھِ آز گٔمٕتۍ، یا زَنہِ کۭژاہ چھِ گٔمژٕ مُلوث، تِم کوٗتاہ زیب و زینتُک اظہارَس منٛز چھِ وۄنۍ حدٕ نٮ۪بر نیران۔ وإبداء المحاسن، تِم کوٗتاہ چھِ پنٕنۍ محاسن ظٲہِر۔ فوجب سد الذرائع، اس لیے واجب چھُ کہِ تِم وَتَے کَرو أسۍ بنٛد۔ وحسم الوسائل المفضية إلى فساد وظهور الفواحش، أسۍ کَروکھ تِم موٗلٕے ژھٕنو تِمن أسۍ کٔڑِتھ تِمن، یعنی تِمن وسائلن یِم فسادس نِش اور فحٲشی ظٲہِر کرنس کُن واتناوان۔ تۄہہِ سمجھ یِوان؟ چھُنہ آز أسۍ وٕچھان یِم چیٖز؟ یہِ اوس وَنان، کُس اوس وَنان؟ کُس تام عالمِ دیٖن اوس وَنان، یعنی یہِ اوس وَنان یِہوٚے شیخ صالح بن عبداللہ العثیمین صٲب۔ وَنان اوس کہِ آز چھُ گژھان کٲنٛسہِ نِش، یعنی کانٛہہ نفر کٲنٛسہِ حظ فتویٰ پرٛژھنہٕ خٲطرٕ، وَنان چھِس، وٕچھِو، یۄس یہِ زٔنۍ چھَنہ آسان یا یۄس یہِ کوٗر أمِس پرٛژھِ، تٔمِس چھُ آسان کیٛاہ؟ یَزار آسان چھُ تٔمِس کَتٮ۪ن؟ نٮ۪صٕف زنٛگہِ تام۔ چھا ٹھیٖک؟ گوٚو نا سُہ؟ بیٚیہِ چھِ آسان ہورٕ گردن تہِ نٔنی، ہورٕ چھُ آسان مَس تہِ نوٚنُے۔ ٹھیٖک چھا؟ پَتہٕ چھُ سُہ پرٛژھان أمِس فتویٰ۔ پردس مُتعلق کیٛاہ حظ چھُ یہِ احکام؟ سُہ چھُ وَنان، اَتھ منٛز چھُ اختلاف۔ کیٛاہ چھُ؟ گۄڈٕ چھِنہ أمِس نظر ترٛاوٕنۍ، یہِ کَتھ مُتعلق؟ أمِس چھا باقٕے سورُے بنٛد تہٕ وۄنۍ چھُ أمِس بُتھُے یوت یَلہٕ، أمِس وَنو۔ أمِس حظ چھُ سورُے یَلہٕ۔ یِم تان أمِس یَلہٕ چھِ، تَتھ منٛز چھُنہٕ کٲنٛسے اختلاف کہِ تِم چھِ سٲری تان أمِس کیٛاہ تھاوٕنۍ؟ بنٛد۔ ٹھیٖک چھا؟ گوٚو ٹھیٖک، اَتھ گٔے نا سۄے بٲش، نفر چھُ وَنان مولوی صٲبَس ریش چھا تھاوُن اَکھ مۄٹھ کِنہٕ ڈۄڈ مۄٹھ؟ تٔمِس نہٕ وٕنہِ مگر تٔمِس اوس نا اکھ مۄٹھ، ییٚلہِ تٔمِس یی ہا، سُہ وَنہِ ہا پَتہٕ، وۄنۍ چھا مےٚ تھاوٕنۍ یِژٕے کِنہٕ بہٕ تھاوٕ اَمہِ کھۄتہٕ زیادٕ؟ سُہ چھُ گۄڈٕ تھاونہٕ روٚستُے وَنان۔ گوٚو، سُے چھِ گٔمٕژ أمِس حالت۔ گوٚو، غرض چھُ، یعنی أسۍ چھِ وٕچھان کہِ آز کۭژاہ چھِنہ، أسۍ وٕچھ نا کہِ کِتھ پٲٹھۍ چھِ سانہِ بچی کُس لباس چھِ آز لاگان۔ وٕچھِو تُہۍ، اَسہِ نِش چھُ مُقدم کیٛاہ؟ اِسلام۔ اَسہِ چھُ کَرُن قرآن و سُنتَس پٮ۪ٹھ عمل۔ اور قرآن و سُنتَس منٛز چھُ لیکھِتھ کہِ کِتھ پٲٹھۍ چھُ اَسہِ لباس لاگُن، سٲنۍ بچہِ کیُتھ لباس لاگَن، سٲنۍ بچی کیُتھ لباس لاگَن، ماجہِ بیٚنہِ کیُتھ لباس لاگَن، یہِ چھُ لیکھِتھ۔ اور أتھۍ مُتعلِق چھِ یہِ حظ یہِ أکِس اِنسانَس پَنٕنۍ زِندگی گُزارٕنۍ۔ آوا سمجھ؟ ہُتھ پٲٹھۍ نہٕ کینٛہہ، یہِ چھُ لۄکٕٹ اور یہِ چھُ باقٕے، سُہ کَرِ ابن باز صٲب لاسٹَس نِش۔ أڑۍ چھِ وَنان، یِم چھِ لۄکٕٹ وٕنہِ، وٕنہِ لاگوس فی الحال پینٹ شٲٹ تہٕ پَتہٕ کَرِ یہِ پانَے۔ سُہ چھُنہٕ پَتہٕ سۄ پینٹ شٲٹ ترٛاوان۔ اچھا، گوٚو اس لیے یہِ وٕچھ اَسہِ اوٚتَن تام، نا؟ اَمہِ پَتہٕ چھُ پوٚتُس یہِ حظ یہِ باقٕے چیٖز، تہٕ سُہ وٕچھو اِنشاء اللہ 1:30 بجے، نا؟ سُہ وٕچھو تَمہِ پَتہٕ۔ فی الحال پٔرِو تُہۍ نٮ۪ماز اور باقٕے یِم تۄہہِ کَرٕنۍ چھُو، تہٕ سُہ وٕچھو اَمہِ پَتہٕ اِنشاء اللہ تعالیٰ۔ ییٖژاہ ہن چھِ کٲفی۔ أقول هذا وأستغفر الله. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين والعاقبة للمتقين والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه أجمعين. یُس أسۍ وٕچھان چھِ اکھ یہِ رسال التبرج وخطره، یعنی زنہِ ہُنٛد سۄ زیٖنت ظٲہِر کرُن ییٚمیُک حُکُم دیُتمُت چھُ اللہ تعالیٰ ہن کہِ یہِ چھُپٲیِو، اور تَمیُک خطرٕ کیٛاہ چھُ۔ تہٕ اَتھ مُتعلِق اوس شیخ عبدالعزیز ابن عبداللہ ابن باز رحمۃ اللہ علیہ، تِمو کوٚر اکھ ابتداہس منٛز کیٛاہ ووٚن تِمو؟ یعنی اَسہِ ہسا چھِ پتہ کہِ کیٛاہ حالت چھِ وٕنکیٚس، یعنی اسلٲمی علاقن منٛز چھِنہ، مطلب، مُسلمان زنہِ کِتھ پٲٹھۍ چھِ آز، تِم چھِنہٕ پوٗرٕ پردٕ اختیار کران کِہیٖنۍ تہِ۔ اَمہِ پتہٕ ووٚن کہِ مُنکر اگر وٕچھو، سُہ چھُ رُکاوُن، چھُنہ؟ کم سے کم گژھِ أمِس تَمِچ نفرت آسٕنۍ۔ ییٚلہِ نفرت آسٮ۪س، تیٚلہِ ژَلہِ یہِ تِمو چیٖزو نِش۔ اور اَمہِ پتہٕ کوٚر شیخ ابن باز صٲبن، رحمۃ اللہ علیہ، تِمو اَنہِ کینٛہہ دلائل اَتھ پٮ۪ٹھ، نا؟ یعنی اکھ أنِکھ، یعنی کٔژ دٔلیٖل وٕچھ اَسہِ؟ پانٛژھ وٕچھ نا؟ پانٛژھ دٔلیٖل وٕچھ اَسہِ، یَتھ منٛز اَسہِ سمجھ آو کہِ مجموعی طور پر کہِ سورُے جسم چھُ أمِس چھُپاوُن۔ ٹھیٖک چھا؟ اور یُس اَسہِ ووٚن کہِ الا ما ظہر منہا، تَتھ منٛز چھُ زیادٕ صحیح کہِ یِہوٚے کہِ اَتھ منٛز کیٛاہ چھُ؟ یہِ چھُ لباس اَتٮ۪ن مُراد، ییٚمِس لباس ظٲہِر آسہِ، اَتٮ۪ن چھُنہٕ بُتھ تہٕ اَتھٕ مُراد کِہیٖنۍ تہِ۔ تہٕ یہِ رِسالہٕ چھُ مُختصر رِسالہٕ، چھُنہ؟ تہٕ اَتھ پٮ۪ٹھ چھِ بَجہِ بَجہِ کِتاب تہِ آمژٕ لیکھنہٕ۔ اور اَمہِ پَتہٕ چھُ اَسہِ وۄنۍ وٕچھنا اَسہِ یہِ، وۄنۍ چھُ اَسہِ ییٚتھۍ پٮ۪ٹھ وٕچھُن، ہا؟ فرماوان چھُ، اچھا، أسۍ وٕچھو پَتہٕ لاسٹَس کُس؟ قصة الإفك، ییٚمہِ ساتہٕ عائشہ رضی اللہ عنہَس کیٛاہ تہمت آیہِ لگاونہٕ، اور تَتٮ۪ن وٕچھ اَسہِ کہِ تٔمۍ یُتھُے صفوان رضی اللہ عنہ آو اور ہُمۍ کوٚر فوراً پَنُن بُتھ بنٛد۔ پَتہٕ ووٚن تٔمۍ سۭتی کہِ یہِ اوس مےٚ پَرزٕناوان حجاب برونٛٹھ۔ ٹھیٖک چھا؟ حجاب برونٛٹھ گوٚو اَتہِ توٚر فِکرِ کہِ کم سے کم توٚر أمۍ تَل فِکرِ ازواج مطہرات آسہٕ کران۔ پَتہٕ یُتھُے اَسہِ ہۄ آیت وٕچھ، ییٚلہِ ازواج مطہراتن آو وَننہٕ سُہ حُکُم، سُہ چھُ سارنٕے خٲطرٕ۔ چھُنہ، ییٚلہِ تِمو کوٚر عمل، باقٕے صحابیات تہِ آسہٕ کران اَتھ پٮ۪ٹھ عمل۔ گوٚو اَتہِ توٚر یہِ چیٖز اَسہِ فِکرِ۔ اور اَمہِ پَتہٕ چھُ فرماوان وۄنۍ اَتھ منٛز، گوٚو یہِ گوٚو کَتھ مُتعلِق وۄنۍ؟ توٚر نا یہِ فِکرِ؟ اس لیے کیٛاہ چھُ وۄنۍ تھاوُن خیال؟ لباس چھُ لاگُن سُہ یُس أمۍ سٕنٛدِس سٲرسٕے جسمَس چھُپاوِ، سوائے ییٚمہِ سۭتۍ یہِ وَتھ ہیٚکہِ وٕچھِتھ اور باقٕے۔ بیٚیہِ چھُنہٕ گَرِ، یعنی ہنٛگتہٕ منٛگَے یِتھَے پٲٹھۍ ضروٗرت بغٲرٕے نیرُن کِہیٖنۍ تہِ۔ اور ییٚلہِ نیرِ، تیٚلہِ گژھِ یہِ بالکل شرعی حجابَس منٛز نیرُن۔ اچھا، فرماوان، ومن أعظم أسباب الفساد، وَنان، یعنی فساد کیو بڑیو اسبابو منٛز ہسا چھُ، فساد کیو بڑیو اسبابو منٛز ہسا چھُ خلوة الرجال بالنساء، مردن ہٕنٛز زنٮ۪ن سۭتۍ کیٛاہ کرٕنۍ؟ خلوت اختیار کرٕنۍ، یعنی کُنہِ جایہِ، أکسٕے جایہِ آسٕنۍ، ہا؟ ٹھیٖک چھا؟ کُنہِ جایہِ آسُن، خلوت چھِ أسۍ کَتھ وَنان؟ ییٚمہِ ساتہٕ نہٕ بیٚیہِ ترٛیٚیِم آسہِ یِمن کٕہٕنۍ تہِ۔ وسفرهم بهن، اور مردن ہُنٛد زنٮ۪ن سۭتۍ کیٛاہ کرُن؟ سفر کرُن، من دون محرم، محرمس بغٲر۔ تٔمِس آسہِ نہٕ تٔمِس زنہِ محرم سۭتۍ، یہِ کرِ غیر محرمس سۭتۍ سفر۔ یہِ چھُ بڑیو فساد کیو سببو منٛز۔ اور بیٚیہِ چھِ اَسہِ پتہ، أزکِس دورس منٛز چھِ کیٛاہ؟ خلوت یۄس چھَنہ آسان، خلوت یۄس چھِ گژھان، سۄ گٔے کیٛاہ؟ اکھ آف لاین، یعنی کُنہِ أکسٕے جایہِ آسان یِم، کُنہِ کمرس منٛز، کُنہِ جایہِ۔ بیٛاکھ گٔے آن لاین، یعنی یِم آسان چیٹس منٛز آسان یِم أکسٕے جایہِ، تَتٮ۪ن آسہِ نہٕ بیٚیہِ کانٛہہ کٕہٕنۍ۔ اکھ گوٚو کُنہِ ساتہٕ چھُ گرُپ آسان، چھُنہ آسان، تَتھ منٛز تہِ چھُ تھاوُن حدوٗدن قیوٗدن ہُنٛد خیال، چھُنہ؟ پتہٕ ما کران یِم، یعنی گرُپس منٛز آسان زن لڑکہٕ 10، کورِ 10، تِم آسان سٲری، یعنی تِم ژھٕنن بدتمیٖزی ہِنٛدۍ حد تہِ ژھٕنن تِم پار۔ آوا سمجھ؟ یعنی اکھ گوٚو تمیٖزس منٛز روزُن، بیٛاکھ گوٚو بدتمیٖزی، پتہٕ گوٚو تَمِکۍ حد تہِ ژھٕنٕنۍ پان کٔرِتھ۔ گوٚو تَتھ چھُنہٕ تَمہِ ساتہٕ اجازت۔ لیکن ییٚمہِ ساتہٕ وۄنۍ زٕے آسن خلوتس منٛز، اَتھ چیٹس منٛز، گوٚو ٹھیٖک، سُہ تہِ چھُ اَتھ منٛز یِوان۔ یہِ چھُ بڑیو، یعنی فساد کیو اسبابو أنٛدرٕ۔ وقد صح عن النبي صلى الله عليه وسلم أنه قال، اور صحیح چھُ ثابت نبی صلی اللہ علیہ وسلم نِش کہِ تِمو فرموو، لا يخلون رجل بامرأة إلا ومعها ذو محرم، کہِ ہرگز مسا کٔرِن خلوت کانٛہہ مرد اختیار کٲنٛسہِ تہِ زنہِ سۭتۍ، سوائے ییٖتِس کالس نہٕ تٔمِس محرم آسہِ سۭتۍ۔ یہِ فرموو رسول اللہ صلی اللہ علیہ وسلم۔ اس لیے محرم ییٖتِس کالس نہٕ أمِس سۭتۍ آسہِ، بیٚیہِ کانٛہہ نفر ہیٚکہِ نہٕ أمِس سۭتۍ خلوت اختیار کٔرِتھ۔ ٹھیٖک چھا؟ ییٚلہِ وۄنۍ محرم سۭتۍ آسہِ، تیٚلہِ ما گٔے خلوت کِہیٖنۍ۔ اور بیٚیہِ ما کَرِ یہِ ہنٛگہٕ تہٕ منٛگہٕ، یہِ وَنہِ زَن کانٛہہ زَن وَنہِ کٲنٛسہِ بیٚیِس نفرَس، "ہے، بہٕ کَرٕ ہا چانہِ کورِ سۭتۍ مُلاقات۔ ژٕ روز سا تٔتھی۔" سُہ وَنٮ۪س، "نہ، کیٛازِ؟" گوٚو، ییٖتِس کالس نہٕ أمِس کیٛاہ آسہِ، ییٖتِس کالس نہٕ أمِس کانٛہہ حاجت آسہِ، کانٛہہ ضروٗرت آسہِ۔ مثال، نکاح خٲطرٕ چھُ کٲنٛسہِ رِشتہٕ چھُ ژھانٛڈان، أمِس چھُ کیٛاہ گژھُن وۄنۍ؟ وٕچھنہِ چھُس گژھُن، تٔمِس کُس گوٚژھ تَتٮ۪ن آسُن؟ تٔمِس گوٚژھ محرم تٔتھی آسُن۔ تٔمِس گوٚژھ محرم آسُن۔ گوٚو، یہِ فرموو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، "لا يخلون"، ہرگز مسا کٔرِو کانٛہہ تہِ مرد کٲنٛسہِ تہِ زنہِ سۭتۍ، یعنی یہِ خلوت اختیار، سوائے تٔمِس گوٚژھ محرم آسُن تٔتھی۔ ٹھیٖک چھا؟ گوٚو، اَتٮ۪ن ما، اَتہِ آو وَننہٕ، "لا يخلون رجل"، کانٛہہ تہِ مرد۔ اَتہِ آو نہٕ وَننہٕ سُہ آسہِ ہا نیکوکار، بُرٕ، فاسق، ہاں، نٮ۪مازَس پانٛژھ وقت پَرَن وول۔ اَتہِ آو نہٕ سُہ چیٖز۔ اَتہِ آو وَننہٕ کانٛہہ تہِ مرد مہٕ کٔرِن کٲنٛسہِ غیر محرم زَنہِ سۭتۍ خلوت اختیار، سوائے یَتھ حالتَس منٛز کہِ تَتٮ۪ن کیٛاہ آسہِ؟ محرم گژھِ تٔمِس تَتٮ۪ن آسُن۔ ٹھیٖک چھا؟ اور بیٚیہِ چھُ تھاوُن خیال یہِ چیٖز، مطلب، یُتھُے کٲنٛسہِ نکاح چھِنہ کران، پَتہٕ چھُنہ، یعنی، کُنہِ جایہِ چھُ رِشتہٕ یِوان، پَتہٕ چھُنہ لٔڑکہٕ وٕچھان کورِ، یا کوٗر وَنہِ، "بہٕ ہسا وٕچھن لٔڑکہٕ۔" تِم وٕچھن نہ، تِم ہٮ۪کن نہ، مطلب، سَمکھِتھ۔ لٔڑکَے گژھِ تور کورِ مالٮ۪ن ہُنٛد، یا بیٚیہِ کٲنٛسہِ گَرٕ سُنٛد چھُ گژھان، پَتہٕ چھِ أمِس کورِ تہِ آسان سۭتۍ اورٕ باقٕے، تہٕ سُہ چھُ پَتہٕ وٕچھان تٔمِس، چھا ٹھیٖک؟ نَتہٕ ہُتھ پٲٹھۍ نَژان یِم باغَن واغَن منٛز یِمَے زٕ اورٕ باقٕے، سُہ چھُنہٕ جٲیِز۔ اچھا، وۄنۍ یُتھُے سَمکھے یِم، یِمو کٔر وۄنۍ کَتھ وَتھ پَنُن، کٔرٕکھ نہ، ہٮ۪کَن نہ کَتھ کٔرِتھ، کَتھ کَران، مطلب، تۄہہِ کیٛاہ چھُو پوٚرمُت، تُہٕنٛز، یعنی آیڈیالجی کیٛاہ چھےٚ، مطلب، تُہۍ کیٛاہ چھِو سونٛچان؟ مطلب، چھُنہ وٕچھُن آز، آز چھِ مُختٔلِف چیٖز وٕچھِنۍ، ڈرٛگ ایڈِکٹ ما چھُ، کینٛہہ ما چھُ، وۄنۍ ژٕ کُس کُس ڈرٛگ چھُکھ استعمال کران؟ چھُنہ أمِس یِم چیٖز؟ تۄہہِ چھُ پَتہ، راتھ اوسُس بہٕ وٕچھان، سُہ مےٚ اوس تھوٚمُت راتھ سٹیٹس تہِ، سُہ ڈاکومٮ۪نٹری ٲس سۄ، سۄ چھِ ڈرٛگ ایڈِکشَنَس پٮ۪ٹھ۔ سۄ چھِ ڈرٛگ ایڈِکشَنَس پٮ۪ٹھ، یعنی تُہۍ وٕچھِو کیٛاہ چھُ۔ سُہ چھُ بَنٲومٕژ یِمو ڈاکومٮ۪نٹری کٔشیٖرِ منٛز، یعنی ڈرٛگٕس کۭتیٛاہ چھِ ییٚتہِ پھٔہلیمٕتۍ، ہا؟ تَتھ اوس ناو Drug Crisis in Kashmir, The Untold Story of a Rising Epidemic۔ ٹھیٖک چھا؟ یہِ چھُ اَتھ پٮ۪ٹھ وٕچھِو تُہۍ، اللہ تعالیٰ بچٲوِن کہِ ڈرٛگٕس کوٚت چھُ واتناوان أکِس اِنسانَس۔ تَتھ منٛز چھُ تِمو تِمَن ڈرٛگ ایڈِکٹَن ہیوٚتمُت اِنٹروِو۔ تَتھ منٛز چھِ تِم أکۍ سُنٛد ٲسۍ وَنان کہِ تٔمِس ییٚلہِ ڈرٛگٕس ٲسۍ نا واریاہ ضوٚرَتھ، سُہ چھُ، تٔمِس کیٛاہ ناو، سُہ سایکالجِسٹ چھےٚ سۄ، ڈاکٹر لیلا قریشی، یا بہرحال سۄ ٲس وَنان تَتھ منٛز کہِ سُہ اوس سُہ اَکھ بَچہِ، تٔمۍ اوس کیٛاہ کوٚرمُت؟ تٔمۍ کوٚر پَنٕنۍ، یعنی بیٚنہِ کٔر تٔمۍ استعمال کَمہِ خٲطرٕ؟ تٔمۍ ووٚن تٔمِس نفرَس یُس تٔمِس سپلاے آسہِ ہا کران ڈرٛگٕس، ووٚنُس، "اللہ تعالیٰ بچٲوِن، ژٕ کر أمِس سۭتۍ بدکٲری تہٕ مےٚ دِ سا ڈرٛگٕس۔" آوا سمجھ تۄہہِ؟ یعنی یہِ چھُ تَتھ منٛز انتہٲیی زیادٕ۔ بہٕ اوسُس راتھ وٕچھان ژیٖرۍ، اِنسان چھُ گژھان پریشان کہِ کیٛاہ گژھِ اگر نہٕ أسۍ اَتھ مُتعلِق، یعنی پننہِ سوسایٹی منٛز کٲم کرو کِہیٖنۍ، تیٚلہِ کیٛاہ یہِ پھٔہلہِ اور تِمن تہِ رَٹہِ یہِ پوٚتُس، یِمو نہٕ اَتھ منٛز، یعنی یِہِنٛدۍ بَچہٕ نہٕ، یِمو نہٕ پانہٕ کوٚرمُتُے چھُ اَتھ سۭتۍ۔ کیٛازِ ییٚلہِ سورُے گژھِ ماحولٕے خراب تہٕ تَمیُک اثر پیٚیہِ پوٚتُس تِمن تہِ۔ آوا سمجھ؟ گوٚو اس لیے یہِ توٚر مےٚ، یہِ ٲسۍ أسۍ کَمہِ موٗجوٗب وَنان؟ یہِ کیٛازِ ووٚن مےٚ؟ خلوت، بہٕ اوسُس وَنان پوٚتُس یُتھُے یہِ خلوت نہٕ کینٛہہ، مےٚ ووٚن یُتھُے یہِ نکاح کرنہٕ خٲطرٕ گژھِ، پَتہٕ چھِنہ مُختٔلِف چیٖز، یِم ہٮ۪کَن کَتھ باتھ کٔرِتھ۔ گوٚو سَمٕجھ نہ یِمو اَکھ أکِس، اچھا، یہِ ہسا چھُ یِتھ پٲٹھۍ، أمِس چھُ پوٚرمُت یِتھ پٲٹھۍ، یہِ چھُ ییٚمہِ اعتبار تھِنکِنٛگ تھاوان، ہا، تہٕ گوٚو تِم کَرَن سُہ واضح۔ پَتہٕ ما وَنہِ سُہ زٕ دۄہ گٔژھِتھ، ہے، مےٚ اوس تٔمِس بیٚیہِ اَکہِ لَٹہِ سَمکھُن۔ پَتہٕ وَنہِ ترٛےٚ دۄہ گٔژھِتھ، مےٚ اوس تٔمِس بیٚیہِ اَکہِ لَٹہِ کَتھ کَرٕنۍ۔ ابن باز صٲبن چھُ دیُتمُت یِہوٚے فتوا۔ ابن باز صٲبُن فتوا اکھ چھُ، تَتھ منٛز چھُ کہِ یہِ ہسا سمکھِ أمِس، یُتھ یِم اکھ أکِس سمجھن، یِمن ترِ فِکرِ کہِ کُس کیٛاہ سونٛچان چھُ۔ کٔمۍ تام کوٚر تَتھ اِنگلِش ٹرانسلیشن، تٔمۍ ووٚن تَتھ منٛز، اس لیے یِم ہسا ہٮ۪کن اکھ أکِس سمکھِتھ، یُس یِم اکھ أکِس سمجھن۔ تٔمۍ کوٚر تَمہِ تَل کہِ یِم ہٮ۪کن بار بار سمکھِتھ۔ اچھا، پتہٕ یِمو سُہ بوٗز نا، تِمو سمجھ تَمہِ تَل، گوٚو یِم ہٮ۪کن تیٚلہِ فونس پٮ۪ٹھ تہِ کَتھ کٔرِتھ، ہفتہٕ گٔژھِتھ، زٕ ہفتہٕ گٔژھِتھ، دۄہے دۄہے، پتہٕ آسن یِم شامس شامس سمجھان اکھ أکِس۔ یہِ چھُنہٕ بالکل جٲیز۔ تیُتُے چھُ، یہِ وٕچھِ أمِس اَکہِ لَٹہِ، کوٚر أمۍ معلوٗم، یہِ ہسا چھُ یِتھ پٲٹھۍ، یِتھ پٲٹھۍ چیٖز، گوٚو آیہِ یِمن برابٔدی، گوٚو رِشتہٕ، تیٚلہِ گوٚو تھاوُن نکاح پٔرِتھ۔ اور نکاح ییٚلہِ پٔرِتھ تھاوو، پتہٕ گژھِ سۭتی رُخصتی تہِ کرٕنۍ، زیادٕ ٹایم گژھِ نہٕ منٛزباگ دیُن، کیٛازِ تَتھ منٛز چھِ پوٚتُس فِتنہٕ گژھان۔ أمِس چھُ آسان رُخصتی برونٛٹھٕے، چھُ آسان طلاقٕچ نوبت وٲژمٕژ، چھُنہ؟ اس لیے وۄنۍ چھَنہٕ کَتھٕے، نکاح آسان پَرنَے اور یہِ آسہِ پَتہٕ تٔمِس سۭتۍ کَتھ کَران، سُہ چھُ أمِس غیر محرم وٕنہِ۔ مثال کے طور پر اگر یِمَن رِشتہٕ ژھیوٚن، أمِس تَرِ کینٛہہ مہرٕ، یہِ حظ یہِ مہرٕ تَرِ أمِس، ییٚلہِ نہٕ محرم، أمِس چھُ غیر محرم۔ اگر یِم بشری تقاضہٕ پوٗرٕ کرن، سۄ کیٛاہ، سۄ چھِ بدکٲری، کیٛازِ یِمن چھُنہٕ نکاح پانہٕ ؤنۍ پٔرِتھ۔ وۄنۍ چھُ تھاوُن خیال أکِس اِنسانس۔ بوٗزتھٕ، یہِ تٔمۍ گوٚو، نتہٕ چھِ یِمن پتہ آسہِ ہا کرن وۄنۍ پانہٕ ؤنۍ نکاح، یِمن تہِ چھُنہٕ اجازت کِہیٖنۍ۔ وۄنۍ کتہِ کرِ یہِ تٔمِس سۭتۍ، ییٚمِس سۭتۍ نہٕ أمِس کِہیٖنۍ چھُ، ییٚمِس سۭتۍ نہٕ أمِس یہِ معاملہٕ تہِ چھُ کِہیٖنۍ۔ گوٚو یہِ چھُ تَوَے، یعنی اَتھ منٛز تھاوُن حٮ۪س۔ چھُنہ آز گژھان، آز چھِ کورِ کُنہِ ساتہٕ رِشتہٕ کران، تٔمِس چھِ فون تِم تھاوان سۭتی، کیٛازِ ژےٚ چھے کرُن پننِس خانٛدارَس سۭتۍ کیٛاہ؟ یعنی خانٛدار کَتہِ چھُس آسان سُہ، ژےٚ چھے تٔمِس سۭتۍ کَتھ کرٕنۍ فونَس۔ اچھا، وۄنۍ چھُنہ گوٚمُت یُتھُے سوسایٹی یُتھُے بَنہِ، اگر نہٕ کانٛہہ وۄنۍ کٲنٛسہِ کران چھُنہ کِہیٖنۍ۔ مےٚ آو اَکہِ دۄہ فون، اَکھ لٔڑکہٕ وَنان، ہے، بہٕ ہٮ۪کہٕ حظ توتہِ اَکہِ لَٹہِ تٔمِس سۭتۍ فونَس پٮ۪ٹھ کَتھ کٔرِتھ؟ بہٕ وَنہٕ ہا تٔمِس، نہ، مےٚ چھِ ژےٚ سۭتۍ برابری، کیٛازِ سُہ سَمجھِ نَتہٕ کہِ شاید ما چھِ أمِس مےٚ سۭتۍ برابری۔ تۄہہِ سمجھ یِوان؟ یعنی آز چھُنہ بَنیومُت یُتھُے، آز چھُ پٮ۪وان کیٛاہ، وۄنۍ سُہ تہِ چھُ سونٛچان، ہے، وۄنۍ گوٚژھ نہٕ أمِس گژھُن شک، شاید چھَنہٕ برابری۔ گوٚو یہِ چھُ اَتٮ۪ن تھاوُن خیال۔ گوٚو یہِ فرموو رسول اللہ علیہ الصلوۃ والسلام کہِ زٕہٕنۍ مہ سا کٔرِو خلوت سوائے أمِس گوٚژھ کیٛاہ آسُن سۭتۍ؟ محرم۔ ولا تسافر المرأة إلا مع ذي محرم۔ اور کرِ نہٕ سفر کانٛہہ زٔنۍ، یَتھ سفر وَنان چھِ عُرفَس منٛز۔ ہاں، مثال، یِتھ پٲٹھۍ بہٕ پننہِ علاقہٕ پٮ۪ٹھ آسہٕ یور، یہِ کیٛاہ چھُ؟ یہِ چھُ سفر، مےٚ کوٚر ییٚتہِ قصر۔ آو سمجھ؟ اس لیے کٕہٕنۍ زٔنۍ کرِ نہٕ سفر سوائے تٔمِس کیٛاہ گوٚژھ آسُن سۭتۍ؟ محرم۔ یہِ فرموو رسول اللہ صلی اللہ علیہ وسلم۔ بیٛاکھ گوٚو، یہِ چھُ نیران کمٕے دوٗر، چھُ نیران یَتھ، چھُنہ کُنہِ ساتہٕ بازر نیرِ یا کُنہِ جایہِ نیرِ نزدیٖکٕے باغس منٛز، پننِس باغس منٛز کٲم کرنہٕ خٲطرٕ یا، تہٕ تَتٮ۪ن چھُ أمِس ما چھُ سفر یِوان مُجرا، یہِ ما وَنہِ پوٚتُس باغس منٛز گٔے، یہِ پتہٕ وَنہِ کٲنٛسہِ، بہٕ چھَس، مےٚ دِتو جاے، بہٕ چھَس مُسافِر یا یہِ کرِ قصر۔ گوٚو غرض چھُ، سُہ چھُ الگ مسلہٕ۔ مگر آز گژھِ تَتھ، آز أزِکۍ حالات چھِ تِم، آز گژھِ أمِس توتہِ آسُن نفر۔ چھُنہ کُنہِ ساتہٕ باغس، آز چھُ سُہ بَڑِ گوٚمُت سٲری بے حیٲیی بَڑیمٕژ سٲرسٕے۔ گوٚو، یہِ تہِ چھُ اکھ فسادُک وجہ کہِ خلوت کرٕنۍ اختیار، یعنی غیر محرمن سۭتۍ، اور یِتھے پٲٹھۍ سفر کرُن محرمس روٚستُے، یہِ تہِ چھُ گژھان۔ وقال صلی اللہ علیہ وسلم، لا يخلون رجل بامرأة فإن ثالثهما الشيطان۔ اور بیٚیہِ فرموو رسول اللہ صلی اللہ علیہ وسلم، فرموو، کانٛہہ مرد مہ سا کٔرِن خلوت اختیار کٲنٛسہِ تہِ زَنہِ سۭتۍ کِہیٖنۍ، غیر محرم زَنہِ سۭتۍ، کیٛازِ ترٛیٚیِم چھُ یِمن آسان شیطان۔ ییٚلہِ ترٛیٚیِم آسہِ شیطان اَتٮ۪ن، سُہ کوکُن نِیہِ یِمن؟ بُرٲیی کُن۔ گوٚو ٹھیٖک، فرموو، یہِ چھُ فرماوان اَسہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وقال صلی اللہ علیہ وسلم، وٕچھِو تُہۍ، یعنی یہِ فرموو نا رسول اللہ صلی اللہ علیہ وسلم، ترٛیٚیِم ما چھُو شیطان آسان، یہِ آسہِ مےٚ تُہُنٛد دیٖن تباہ۔ چھُنہ تَمیُک شیطان کیٛاہ کَرِ؟ دیٖن کَرِ نا تباہ۔ وٕچھِو تُہۍ، یُتھُے کووِڈ اوس نا، پَتہٕ ٲسۍ کووِڈَس مُتعلِق کیٛاہ ٲسۍ پَتہٕ اوس، یعنی پرٛکاشنٕز، یِتھ پٲٹھۍ نِیِو سا، اگر کٲنٛسہِ پۄنٛد ٲس نا یِوان مِثال، سٲری ٲسۍ دٔچھِنۍ کھووٕرۍ ژَلان، ٲسۍ نا؟ یا اَسہِ نہ گوٚژھ نہٕ یہِ لارُن، بٮ۪مٲریا لارِ۔ اگر وۄنۍ لارِ ہَس تہِ مَرِ، بیٚیہِ ما گژھِ زیادٕ کینٛہہ؟ لیکن رسول اللہ علیہ الصلوۃ والسلام فرموو، ہے، مرد تہٕ زٔنۍ نہ گژھِ نہٕ خلوتس منٛز روزٕنۍ، ترٛیٚیِم ما چھُو شیطان آسان، سُہ آسان تُہُنٛد دیٖنٕے تباہ کٔرِتھ، یہِ چھُنہٕ اَتھ پٮ۪ٹھ عمل کران۔ اَسہِ چھُنہ تران سورُے اَسہِ فِکرِ کہِ أسۍ کیٛاہ، کَتہِ چھِ ایٖمان تھاوان۔ وقال صلی اللہ علیہ وسلم، ألا لا يبيتن رجل عند امرأة ثيب۔ فرمووُکھ، ہرگز تہِ مسا روٗزِن کانٛہہ شخص کٲنٛسہِ شادی شُدہ زٔنۍ یۄس آسہِ، تِہنٛدِس گرس منٛز مہٕ گُزٲرِن سُہ راتھ، إلا أن يكون ناكحا، یعنی یۄس شادی شُدہ زٔنۍ آسہِ، تٔمۍ سٕنٛدِس گرس منٛز مہٕ گُزٲرِن سُہ راتھ، سوائے گوٚژھ سُہ آسُن یا تہٕ تٔمِس خانٛدار، نتہٕ أو ذا محرم، نتہٕ گوٚژھُس محرم آسُن۔ اَمہِ بغٲر ہیٚکہِ نہٕ یِتھ پٲٹھۍ غیر محرم۔ آز چھُنہ اللہ تعالیٰ بچٲوِن، نعوذ باللہ من ذلک، اللہ تعالیٰ تھٲوِن اَسہِ محفوٗظ، چھُنہ آز، یعنی تِم چھِ آسان یِتھے پٲٹھۍ روزان، أکسٕے جایہِ آسان روزان، مگر نکاح چھُنہٕ آسان۔ وۄنۍ وَنہٕ ہا بہٕ ناو تہِ، لیکن پَتہٕ چھِ آسان یِم بَچہِ، یِم چھِ کَران پَتہٕ سٔرٕچ، ہاں۔ تَمہِ موٗجوٗب چھُنہ تۄہہِ پَتہ یِم چیٖز۔ آز چھُ لٔڑکہٕ کورِ آسان یِکوَٹَے بَسان، لیکن نکاح چھُنہٕ آسان کِہیٖنۍ۔ آوا سمجھ؟ تَتھ چھِ وَنان، یہِ ہسا گٔے فلٲنۍ فلٲنۍ چیٖز۔ گوٚو یہِ فرموو رسول اللہ علیہ الصلوۃ والسلام۔ اچھا، تُہۍ وٕچھِو، کوٗتاہ چھِ حالات خراب گٔمٕژ۔ مطلب، کینٛہہ بٔڑۍ بٔڑۍ یوٗٹیوٗبٲرٕس چھِنہ، بٔڑۍ بٔڑۍ، مطلب، تِم چھِ بیٚیہِ ٲسۍ مُسلمان ناو تِمَن، نیٚبرٕ آسان کٲم کران۔ تِم چھِ، مطلب، یِہوٚے أتھۍ طریٖقَس پٮ۪ٹھ چھِ تِم گُزاران پَنٕنۍ زندگی۔ أتھۍ طریٖقَس پٮ۪ٹھ، 2 ؤرِیَن، 3 ؤرِیَن، گرا أکِس سۭتۍ، گرا بیٚیِس سۭتۍ گُزٲرٕکھ نا زندگی۔ پَتہٕ تِم بَناوان، یُتھُے یِمَن گٔے نا 2 ؤری، اَکہِ دۄہ وٕچھ مےٚ اَکھ پروگرام، 2 ؤری گٔے یا 3 ؤری گٔے، پَتہٕ چھِ تِم پروگرام اکھ بناوان، پتہٕ ونان درشک، یِم حظ یِم آسان چھِ فالووٲرٕس تِمن، ونان تِمن، "اَسہِ کٔرِو تُہۍ سوال اکھ أکِس مُتعلق کہِ وۄنۍ کیازِ چھِ أسۍ الگ گژھان اکھ أکِس نِش اور باقٕے باقٕے۔" یعنی حرام کٲری منٛز ٲسۍ تِم، اور بیٚیہِ چھِ تِم فخرٕ سان، اور بیٚیہِ چھِ تِمن مِلیَنز آف وِوٕز آسان آمژٕ کتھ پٮ۪ٹھ؟ أتھۍ حرام کٲری۔ آ سمجھ؟ گوٚو اگر اکھ انسان وَنہِ، "بہٕ کرٕ یِمے ٹرینڈ فالو"، تہٕ تیٚلہِ کرِ پتہٕ سُہ یِہوٚے چیٖز۔ لیکن ییٚلہِ أمِس اسلام فالو کرُن چھُ، تیٚلہِ چھُ أمِس کیٛاہ کرُن؟ تیٚلہِ چھُ أمِس پوٗرٕ اسلامس منٛز دٲخل گژھُن۔ اچھا، فاتقوا الله أيها المسلمون، ونان اللہ تعالیٰ سُنٛد تقویٰ کٔرِو سا اختیار، اے مسلمانو۔ وخذوا على أيدي نسائكم۔ چھُنہ مردن، زنٮ۪ن ہٕنٛز، یعنی گرن ہٕنٛز باگ دوڑ کمن اَتھِ چھِ اسلامس منٛز؟ مردن اَتھِ۔ چھُنہ؟ ونان اس لیے پننٮ۪ن یِم تۄہہِ مستوٗرات آسن، تِمن ہٕنٛدۍ اَتھٕ رٔٹِو، مطلب، یعنی تِمن مہٕ دِیِو نافرمٲنی کرنہٕ۔ وامنعوهن مما حرم الله عليهن۔ اس لیے تِم رُکٲوُکھ سا تَمہِ نِش، یہِ کینٛژھا اللہ تعالیٰ ہن تِمن پٮ۪ٹھ حرام کوٚرمُت چھُ، من السفور، یعنی پنُن چہرٕ ظٲہِر کرنہٕ نِش، والتبرج، اور پنُن، یعنی زیٖنت ظٲہِر کرنہٕ نِش، ییٚمیُک رۄبن فرموو کہِ یِم کیٛاہ کٔرِو، یہِ تھٲیِو سا چھُپٲوِتھ۔ وإظهار المحاسن، اور بیٚیہِ کم یِم محاسن آسان چھِ، خوٗبصوٗرتی یۄس آسان چھِ تٔمِس، سُہ ظٲہِر کرُن، یِم تٔمِس، والتشبه بأعداء الله من النصارى ومن تشبه بهم۔ اور بیٚیہِ ییٚمہِ نِش کہِ تِم کرن مشابہت اختیار اللہ تعالیٰ سٕنٛدٮ۪ن دُشمنن، نصارہن اور باقٕے یِم تِمن سۭتۍ مشابہت تھاوان چھِ، پننہِ زنہِ، پننہِ بچی، سٲری رُکٲوِکھ سا یِم۔ واعلموا، اور بیٚیہِ زٲنِو، أن السكوت عنهن مشاركة لهن في الإثم۔ اگر تُہۍ اَمہِ نِش خاموش بِہِو، تُہۍ ؤنِو، ہے، بہٕ کیٛازِ وَنہٕ أمِس خانٛدارنہِ پننہِ، بہٕ کیٛازِ وَنہٕ گَرَس منٛز پننٮ۪ن بٔچِیَن، یا تۄہہِ مثال کے طور پر، یِم تۄہہِ گَرِ آسنو بیٚنہِ لۄکچہِ اور باقٕے، تُہۍ ؤنِو، ہے، بہٕ کیٛازِ وَنہٕ یِمَن، یا بٲے زَن آسَن، تِم آسَن کُنہِ نافرمٲنی منٛز، ہے، بہٕ کَتہِ وَنہٕ أمِس؟ وَنان، اگر تُہۍ خاموش بِہِو تَتھ پٮ۪ٹھ، تُہۍ چھِو تیٚلہِ یِمَن اَتھ منٛز شریٖک، تُہۍ چھِو تیٚلہِ مشارکہ کران۔ بیٛاکھ گوٚو، اگر أمِس خوف آسہِ کہِ أمِس چھِ تلوار اورٕ اَتھَس کٮ۪تھ، یہِ ژھٕنہِ مےٚ مٲرِتھ، تہِ ما چھِ آسان، گوٚو یہِ ہیٚکہِ أمِس نصیحت کٔرِتھ۔ اچھا، وتعرض لغضب الله وعموم عقابه، اور بیٚیہِ چھُ یہِ پَنُن پان پیش کران اللہ تعالیٰ سٕنٛدِس غضبس اور اللہ تعالیٰ سٕنٛدِس سزاہس۔ ییٚلہِ رۄب سُنٛد سزا یی، سُہ یی أمِس سٲرسٕے ہٮ۪تھ۔ عافانا الله وإياكم من شر ذلك۔ وَنان اللہ تعالیٰ تھٲیِن اَسہِ عافیتس منٛز اور تۄہہِ تہِ تھٲینو اَمہِ کہِ شرٕ نِش عافیتس منٛز۔ گوٚو آمین یا رب العالمین۔ یہِ کیٛاہ توٚر فِکرِ؟ یہِ توٚر اَتہِ فِکرِ کینٛہہ، یہِ چھُ بیٛاکھ اکھ بوٚڑ اکھ وجہ حرام کٲری منٛز گژھنُک۔ سُہ کیٛاہ گوٚو؟ خلوت کرٕنۍ اختیار غیر محرمن سۭتۍ، مرد اور زٔنۍ روزِ خلوتس منٛز۔ چھا ٹھیٖک؟ گوٚو اَمہِ نِش چھُ ہٮ۪س تھاوُن۔ تَوَے چھُس بہٕ وَنان، یعنی یہِ چھُس بہٕ نصیحت کران تۄہہِ سارنٕے اور پانَس تہِ چھُس بہٕ نصیحت کران۔ مےٚ چھُ پٮ۪وان ییٚلہِ کُنہِ ساتہٕ مجبوٗرَن تھاوٕنۍ مُختٔلِف، مےٚ آسان لگ بگ 700، 800 کانٹیکٹ یَتھ منٛز، اَڑٮ۪ن چھِ آسان اَمہِ کھۄتہٕ زیادٕ۔ چھُنہ، برونٛٹھ اوسُس بہٕ تھاوان، مطلب، اگر مےٚ آسہِ ہا نا نمبر تھاوُن، وۄنۍ آسہِ نا ناو پَتہ کِہیٖنۍ، بہٕ اوسُس پَتہٕ تھاوان 1، 2 ناو، مطلب، میلَن اوسُس بہٕ تھاوان 1M، 2M، 3M، فیٖمیلزَن، یعنی پَتہٕ ٲسۍ 52س تام وٲتۍ مٕتۍ أڑۍ، 65س تام، 76، پَتہٕ اوس مےٚ یاد روزان، یہِ چھِ 76F، مثال کے طور پر۔ مےٚ ما ٲس ناو پَتہ کِہیٖنۍ۔ بہرحال، تِم گٔے پَتہٕ ڈِلیٖٹٕے اَکہِ ساتہٕ سٲری، تہٕ اس لیے چھُ تھاوُن کٲم کٔرِتھ۔ مگر اگر تُہۍ مثال سنڈے کلاسن منٛز چھِ گژھان، چھِنہ گژھان، یا کُنہِ درسس منٛز چھِ گژھان، یا یِتھَے پٲٹھۍ کُنہِ ساتہٕ چھِ آسان سکوٗلس، کالجس منٛز پران، اَتہِ چھِ آسان میلز، چھِنہ آسان، تِہِنٛدۍ کانٹیکٹ گژھن نہٕ سیو تھاوٕنۍ۔ وۄنۍ چھُنہ کُنہِ ساتہٕ چھُ وَنان، ہے، مےٚ چھُ زَن سوال کَرُن یا کانٛہہ، ڈایری تھٲو نا گرِ، یا نوٹ پیڈ چھُ آسان اَتھ منٛز، چھُنہ آسان نوٹ اَتھ منٛز موبایلَس منٛز، تٔتھۍ منٛز تھٲے نمبر سیو کٔرِتھ۔ تِتھ پٲٹھۍ کیٛاہ فٲیدٕ چھُ یِوان؟ تِتھ پٲٹھۍ چھُ فٲیدٕ یِوان، اگر تُہۍ سٹیٹس کھالان چھِو، سُہ چھُنہٕ کانٛہہ تِمو منٛز وٕچھِ نہٕ سُہ، اور نہ وٕچھِو تُہی تہِ کِہیٖنۍ۔ کیٛازِ؟ کُنہِ ساتہٕ چھُنہ گژھان اَپٲری، ییٚمِس سٹیٹس چھُ تھاوان کانٛہہ دُکھی سٹیٹس، سُکھی سٹیٹس، اور ہُم چھِ کیٛاہ گژھان پوٚتُس؟ اَپٲری چھُ أمِس دِوان کیٛاہ؟ لوٚگ یِمو وَنُن سبحان اللہ اور باقٕے، تہٕ تَمہِ پَتہٕ گژھِ پَتہٕ باقٕے۔ چھُنہ؟ اِنسان چھُ پَنُن پان، یہِ حظ یہِ، یِتھ پٲٹھۍ سٲنۍ سلف ٲسۍ وَنان، "إن القلوب ضعيفة"، دِل چھُ آسان کمزور، یعنی یِم چھِنہٕ ڈران۔ آوا سمجھ تۄہہِ یِمن؟ یعنی یہِ چھُ اصل چیٖز، چاہے تُہۍ، یہِ چھُنہٕ کانٛہہ ہارڈ اینڈ فاسٹ روٗل تۄہہِ خٲطرٕ کینٛہہ، لیکن بہٕ چھُس وَنان کہِ یِہوٚے چھُ اصل۔ یہِ کَرٕ بہٕ گَرِکٮ۪ن پنٛنٮ۪ن خٲطرٕ تہِ پسنٛد اور تۄہہِ خٲطرٕ تہِ چھُس بہٕ تی وَنان کہِ یہِ چھُ اصل۔ چاہے میون نمبر تہِ تھٲیتو کَتھ پٮ۪ٹھ لیکھِتھ؟ ڈایری پٮ۪ٹھ لیکھِتھ، اَتھ منٛز کیٛاہ مسلہٕ چھُ؟ وۄنۍ کیٛاہ چھُ اَتھ منٛز؟ یعنی کٔشیٖرِ منٛز کۭژاہ آبٲدی چھِ؟ چھَنہ گُتٕج؟ میون نمبر کۭتہَن آسہِ سیو؟ کٔژَن تام نفرَن آسہِ نا، وۄنۍ زَن تھٲیِو تِم تہِ ژھٕنَن زَن ڈِلیٖٹ کٔرِتھ، پَتہٕ کیٛاہ گژھِ تَمہِ سۭتۍ؟ یِتھَے پٲٹھۍ باقٕے یِم علماء کرام، اگر بُزرگ علماء چھِ اَسہِ، بٔڑۍ علماء چھِ، تِہُنٛد تھاوِ اِنسان، تِم چھِنہٕ گۄڈٕ، تِمَن چھَنہٕ فُرصت، تِم کیٛاہ وٕچھَن واٹس ایپ سٹیٹس کٲنٛسہِ ہُنٛد، ما وٕچھَن؟ اس لیے تَمہِ لحاظہٕ، لیکن ہٮ۪س چھُ تھاوُن، ییٚتٮ۪ن باسہِ کہِ أکِس اِنسانَس فتنُک خطرٕ چھُ، اِنسانَس باسہِ کہِ دِلَس ہا ہیوٚتُن کینٛہہ چیٖز گژھُن تہٕ فوراً ژھُن تَمہِ نِش کیٛاہ بٔچِتھ۔ اچھا، وَنان، ومن أعظم الواجبات، اور بڑیو واجباتو منٛز ہسا چھُ یہِ تہِ کہِ تحذير الرجال من الخلوة بالنساء، کہِ مرد کھوژناوٕنۍ کہِ زَنٮ۪ن سۭتۍ مہ سا کٔرِو خلوت اختیار، والدخول عليهن، اور تِمن پٮ۪ٹھ مہ گٔژھِو داخل کینٛہہ، خلوتس منٛز مہ گٔژھِو داخل کینٛہہ، والسفر بهن بدون محرم، یا تِمن سۭتۍ کٔرِو سفر، محرم آسہِ نہٕ تٔمِس سۭتۍ کِہیٖنۍ، لأن ذلك من وسائل الفتنة والفساد، کیٛازِ یہِ چھُ فتنہٕ کیو اور فساد کیو ذٔریعو منٛز۔ آو سمجھ؟ وقد صح عن النبي صلى الله عليه وسلم أنه قال، نبی صلی اللہ علیہ وسلم فرمو، ما تركت بعدي فتنة أضر على الرجال من النساء، مےٚ ترٲو نہٕ پانس پتہٕ کانٛہہ آزمٲیش یۄس زیادٕ نۄقصان دہ آسہِ مردن پٮ۪ٹھ زَنیو کھۄتہٕ۔ یعنی یِم تہِ آزمٲیش مردن خٲطرٕ چھَنہ، یِم تہِ آزمٲیش چھِ دُنیاہَس منٛز، تِمو منٛز چھِ ساروی کھۄتہٕ خطرناک مردن خٲطرٕ آزمٲیش، سُہ کیٛاہ چھُ؟ مستوٗراتن ہٕنٛزِ شکلہِ منٛز۔ گوٚو یہِ چھُ، یہِ فرمو رسول اللہ علیہ الصلوۃ والسلام کہِ مستوٗرات چھِ مردن خٲطرٕ ساروی کھۄتہٕ بٔڑ آزمٲیش۔ اس لیے مستوٗراتن تہِ کیٛاہ چھُ تھاوُن اَتھ منٛز خیال کہِ نہ، اَکھ چھِ أسۍ أمِس خٲطرٕ آلریڈی آزمٲیش، أسۍ گژھو نہٕ تِم چیٖز کَرٕنۍ یُتھ أسۍ کیٛاہ، یعنی وارَے أمِس خٲطرٕ آزمٲیش بَنو۔ چھا ٹھیٖک؟ فرمو رسول اللہ صلی اللہ علیہ وسلم۔ اَتھ منٛز چھُنہٕ زَنہِ کانٛہہ، یعنی کانٛہہ وَنہِ زٔنۍ چھِ اَتھ منٛز خطا کار اور باقٕے، یا أمِس آو وَننہٕ آزمٲیش، آزمٲیش چھِ خٲر تہِ آسان، آزمٲیش چھِ کیٛاہ آسان؟ رۄب فرماوان، بہٕ آزماوو تُہۍ خٲرٕ سۭتۍ تہِ تہٕ شرٕ سۭتۍ۔ مثال کے طور پر حدیثس منٛز چھُنہ آمُت، رسول اللہ علیہ الصلوۃ والسلام فرمو، اگر ہسا نماز چھُ کانٛہہ پران، سُترا آسہِ أمۍ تھوٚومُت، اگر أمِس سُترٕ مٔنٛزۍ زن گُزریو کانٛہہ، اگر أمِس بوٗٹھ کِنۍ پوٚک، کھر پوٚک أمِس بوٗٹھ کِنۍ، کیٛاہ پوٚکُس؟ کھرٕ سۭتۍ، أمۍ وَنان أمِس ژھیٚنۍ نماز۔ اگر أمِس سُترا اوس تھوٚومُت، اگر سُترا نیٚبٕرۍ درٛاو، چھُنہ نماز پران، پتہٕ تھاوان برونٛٹھ کَنہِ، مطلب ییٚتٮ۪ن چھُ کانٛہہ نماز پران، أمِس درٛاو نزدیٖکٕے درٛاو أمِس زن کھر، تَمہِ سۭتۍ کیٛاہ ژھیٚنۍ أمِس؟ نٮ۪ماز۔ دوٚیِم فرمووُکھ، اگر ہسا کرٛہُن ہوٗن نیرِ أمِس، ٹھیٖک چھا؟ اور ترٛیٚیِم فرمووُکھ، اگر زٔنۍ نیرِ، بالغ زٔنۍ، بالغ زٔنۍ اگر أمِس نیرِ۔ اَڑیو ووٚن، وٕچھ ہے، اِسلامَس منٛز ہسا زَنہِ یِوان کَمَن سۭتۍ گُزراونہٕ؟ کرٛہنِس ہوٗنِس سۭتۍ اور کٔمِس سۭتۍ؟ کھرس۔ لیکن یہِ چھُنہٕ اَتھ مطلب۔ مثال کے طور پر، وضوٗ چھُ اِنسانَس پھٕٹان، وضوٗ چھُ ہوا خارج گژھنہٕ سۭتۍ تہِ پھٕٹان، قضایہِ حاجہ کرنہٕ سۭتۍ تہِ پھٕٹان، اور بیٚیہِ کَمہِ سۭتۍ؟ اوٗنٹہٕ ماز کھٮ۪نہٕ سۭتۍ تہِ پھٕٹان۔ تیٚلہِ ما وَنہِ کانٛہہ، ہے، یِم چیٖز گُزرٲیوا تۄہہِ ہُتھ سۭتۍ؟ اور روزٕ کَمہِ کَمہِ سۭتۍ چھِ پھٕٹان؟ چھِنہ کھٮ۪ن چٮ۪نہٕ سۭتۍ تہِ، چھِنہ بشری تقاضہٕ پوٗرٕ کرنہٕ سۭتۍ تہِ، چھِنہ؟ گوٚو اس لیے اَتٮ۪ن چھُ کَمہِ کَمہِ چیٖزٕ سۭتۍ چھِ نٮ۪ماز ژھٮ۪نان۔ اَتٮ۪ن چھُنہٕ مُراد کہِ یِم چیٖز چھِ ترٛٮ۪نوَے کیٛاہ؟ برابر۔ سمجھ چھا یِوان؟ گوٚو غرض چھُ تِتھَے پٲٹھۍ چھُ یہِ تھاوُن ییٚتٮ۪ن نظر۔ رسول اللہ علیہ الصلوۃ والسلام فرموو، مردن خٲطرٕ یِم تہِ آزمٲیشی چھِ، تِمو منٛز چھُ ساروی کھۄتہٕ نۄقصان دہ تِمن خٲطرٕ کۄس؟ زٔنۍ۔ اس لیے چھُ اَتھ منٛز حٮ۪س تھاوُن کَمن؟ مردن تہِ چھُ حٮ۪س تھاوُن اور زَنٮ۪ن تہِ تھاوُن حٮ۪س کہِ أسۍ گژھو نہٕ زورے پَنُن پان یِمن خٲطرٕ آزمٲیش بَناوٕنۍ۔ تَتھ منٛز چھُ ہُے نرم و نازُک کلام کَرُن اور لباس نہٕ اَصٕل پٲٹھۍ لاگُن کِہیٖنۍ۔ اچھا، وقال صلی اللہ علیہ وسلم، "ان الدنیا حلوۃ خضرۃ"، فرمووُکھ، ہے، دُنیا ہسا چھُ مزٕدار اور سرسبز۔ دُنیا چھُ، ٹیسٹ چھُ دُنیاہَس بَڑٕ مَزٕ۔ دُنیاہَس چھُ لَگان کیٛاہ اِنسانَس؟ مَزٕ۔ اور بیٚیہِ چھُ یہِ وٕچھنَس خٲطرٕ تہِ چھُ یہِ بَڑٕ مَزٕدار۔ اَتھ کُن چھِ نظر ترٛاونَس تہِ کیٛاہ لَگان؟ "وان اللہ مستخلفکم فیہا"، مستخلف چھُ، ہاں؟ اور بے شک اللہ تعالیٰ چھُو تۄہہِ اَتھ منٛز، یعنی تۄہہِ، یعنی خلافت دِنہٕ وول، یعنی مطلب خلافت تۄہہِ اَتھ زٔمیٖنَس منٛز ترٛاوَن وول۔ یِم تۄہہِ برونٛٹھ ٲسۍ، تِمَن پَتہٕ ترٛایو اللہ تعالیٰ تۄہہِ اَتھ منٛز۔ "فناظر کیف تعملون"، بس اللہ تعالیٰ چھُ وٕچھن وول کہِ تُہۍ کیٛاہ کٔرِو اَتہِ عمل۔ یِتھ پٲٹھۍ رۄبَن تۄہہِ برونٛٹھِم آزمٲے، تۄہہِ تہِ آزمٲیو اللہ تعالیٰ۔ "فاتقوا الدنیا"، اس لیے دُنیاہَس کھوٗژِو سا، یعنی دُنیا تۄہہِ کَتھ منٛز ترٛایو؟ رۄب سٕنٛدِ نافرمٲنی منٛز، گُمرٲہی منٛز، آزمٲیشہِ منٛز۔ "واتقوا النساء"، اور زَنٮ۪ن تہِ کھوٗژِو سا، کہِ زَنہِ تہِ گژھن نہٕ تۄہہِ آزمٲیشہِ منٛز ترٛاوٕنۍ۔ آو سمجھ؟ گوٚو اَتھ منٛز چھُ مردن تہِ یِوان خوف دِلان اور بیٚیہِ چھُ سۭتۍ سۭتۍ اَتھ منٛز کَمن؟ زَنٮ۪ن تہِ، کہِ تُہۍ تہِ ما سا بٔنِو باقین ہٕنٛدِ خٲطرٕ آزمٲیش۔ اگر تُہۍ باقین خٲطرٕ آزمٲیشی ہُنٛد سبب بنیو، تُہۍ پیٚیِو پانہٕ تہِ پتہٕ سۭتۍ منٛز۔ "فإن أول فتنة بني إسرائيل كانت في النساء"، کیازِ بنی اسرائیل یِم ٲسۍ، تِہُنٛد گۄڈٕنیُک فتنہٕ اوس کَمن ہٕنٛدِس بارس منٛز؟ زَنٮ۪ن ہٕنٛدِس بارس منٛز۔ یعنی زَنٮ۪ن ہٕنٛدِ ذٔریعہٕ گٔے تِمن منٛز آزمٲیش پٲدٕ۔ وقال علیہ الصلاة والسلام، یہِ آو نا سمجھ؟ بیٚیہِ فرموو رسول اللہ صلی اللہ علیہ وسلم، "رب كاسية في الدنيا عارية في الآخرة"۔ کۭژاہ تِم زَنہِ آسن یِم دُنیاہَس منٛز لباس لٲگِتھ آسن، لیکن آخرتس منٛز آسن تِم عریان۔ آ سمجھ؟ اَتھ منٛز یی ہر کانٛہہ، یعنی اَتھ منٛز چھُ گۄڈٕ اَتٮ۪ن آو یعنی یہِ مؤنث صیغہٕ استعمال کرنہٕ، لیکن ہر کٲنٛسہِ ہیٚکہِ نا یِہوٚے معاملہٕ گٔژھِتھ۔ دُنیاہَس منٛز اوس یہِ زبردست سمجھنہٕ یِوان، لیکن آخرتس منٛز آسہِ یہِ عملو نِش خٲلی۔ آ سمجھ؟ اَتھ منٛز چھِ تِمے زَنہِ یِوان، یِم کیٛاہ لباس آسن لاگان، تِمن آسن وَنان دُنیٲوی اعتبار کہِ أمِس ہسا چھُ لباس لٲگِتھ، لیکن حقیٖقتاً آسہِ نہٕ سُہ لباس آسان، حقیٖقتاً آسہِ نہٕ سُہ لباس آسان کِہیٖنۍ تہِ۔ ٹھیٖک چھا؟ اچھا، اَمہِ پتہٕ فرماوان چھُ، وقال صلی اللہ علیہ وسلم، اور بیٚیہِ فرموو رسول اللہ صلی اللہ علیہ وسلمو، "صنفان من اہل النار لم ارہما"، جہنمین ہٕنٛدۍ ہسا چھِ زٕ قٕسم، یِم نہٕ مےٚ وٕچھمٕتۍ چھِ وٕنہِ کِہیٖنۍ تہِ دُنیاہَس منٛز، یعنی تِم کم کم قٕسم، تِم چھِ جہنمی، لیکن تِم چھِنہٕ مےٚ وٕچھمٕتۍ۔ اکھ چھُ "قوم معهم سیاط"، اکھ گٔے تِم لوٗکھ یِمن ہسا کیٛاہ آسان، کوڑٕ آسان اتھس کٮ۪تھ، "کاذناب البقر"، گٲون ہٕنٛدٮ۪ن لٹٮ۪ن ہٕنٛدۍ پٲٹھۍ، "یضربون بها الناس"، تِم آسان لُکن لایان تَمہِ سۭتۍ، یعنی تِم آسان ظُلم کران لُکن پٮ۪ٹھ، تِم آسان تِمن کیٛاہ چوب دِوان، ہنٛگہٕ تہٕ منٛگَے، تِم آسان تَمِکۍ مُستحق آسان۔ سیوٚدُے کتھا، یُس ظُلم کرِ، سُہ کوٚت گژھِ؟ جہنمس منٛز۔ گوٚو یہِ اکھ قٕسم۔ "ونساء كاسيات عاريات"، اور دوٚیمہِ ہسا گٔے تِم زَنہِ یِم کاسیات آسان، یعنی پلو آسان تِمن لٲگِتھ، "وعاریات"، لیکن تِم آسان عُریانٕے، توتہِ آسان تِم عُریان، تِمن پلو لٲگِتھ تہِ آسان تِم، تِہُنٛد ستر چھُپان۔ بیٚیہِ کیٛاہ آسان تِم؟ "ممیلات مائلات"، تِم آسان باقین کران پانس کُن اٹریکٹ اور پانہٕ تہِ آسان باقین کُن گژھان مائل۔ چھِنا وٕچھان أسۍ آز یِم چیٖز؟ اچھا، "رؤوسهن كأسنمة البخت المائلة"، اور تِہِنٛدۍ کلہٕ ہسا آسان، یِم اوٗنٹ آسان چھِ، بُختی اوٗنٹ، تِہِنٛدِ ہمپ چھُنہ آسان کوہان، تَمہِ کی پٲٹھۍ آسان تِم، یِتھ پٲٹھۍ أکسٕے طرفس کُن آسان تِمن ؤتھمٕتۍ، چھِنہ؟ آز چھُنہ سٹایل یِوان سُہ تھاونہٕ، جوٗڑٕ یِوان بوٚڑ ییٚتٮ۪ن کرنہٕ، ہا، دوٚیِم کلہٕ یِوان لاگنہٕ۔ "لا يدخلن الجنة"، فرمووُکھ، یِم گژھن نہٕ جنتس دٲخل، "ولا يجدن ريحها"، اور نہ لبن یِم تتیُک مُشکُے۔ تَتِچ خوشبوٗ تہِ وٕچھن نہٕ یِم۔ وٕچھ اَتھ، یہِ چھُ بَڑیو گۄنہو منٛز کہِ أکِس زَنہِ منٛز یِم کوالٹیٖز آسہٕ۔ ٹھیٖک چھا؟ "وهذا تحذير شديد من التبرج والسفور"۔ وَنان یہِ چھِ شدیٖد کھوژناونہٕ یِوان کَمہِ نِش؟ زیب و زیٖنت اظہار کَرٕنۍ سۄ یۄس رۄبَن منع کوٚر کہِ یہِ مَسا کٔرِو ظٲہِر۔ اور بیٚیہِ پَنُن بُتھ ظٲہِر کَرُن، بُتھِچ زیٖنت ظٲہِر کَرٕنۍ۔ "ولبس"، بیٚیہِ کَمہِ نِش چھُ یہِ؟ "ولبس الرقيق"، اور تٔنۍ پَلو لاگٕنۍ، "والقصير"، ژھوٚٹۍ پَلو لاگٕنۍ، "من الثياب"، چھِنہ تٔنۍ یا ژھوٚٹۍ پَلو لاگہِ۔ سیوٚدُے کَتھا، ییٚلہِ یہِ تٔنۍ پَلو لاگہِ، أمۍ سُنٛد جسم یی بوزنہٕ، ییٚلہِ ژھوٚٹۍ لاگہِ، أمۍ سُنٛد جسم یی توتہِ، تِم چھُپاوَن نہٕ أمۍ سٕنٛدِس سترَس کِہیٖنۍ تہِ۔ والمیل عن الحق والعفة، اور بیٚیہِ آو کھوژناونہٕ یَتھ منٛز حقہٕ نِش اور پاک دامنی نِش ہٹہِ اکھ زٔنۍ۔ یہِ گژھِ مائل باقین کُن، ہاں، گوٚو اَمہِ نِش۔ وإمالة الناس إلى الفاحشة والباطل، بیٚیہِ آیہِ کھوژناونہٕ ییٚمہِ نِش کہِ یہِ آسہِ باقین لُکن کران باطلس کُن مائل۔ اکھ آسہِ پانہٕ تہِ یہِ باطلس کُن گژھان، بیٚیہِ کیٛاہ آسہِ؟ یہِ آسہِ تِتھ پٲٹھۍ کران پنُن بناو سِنگار، باقٕے تہِ آسن کوکُن گژھان۔ وتحذير شديد من ظلم الناس، یہِ چھُ من ظلم الناس، ہاں؟ بیٚیہِ آو ییٚتٮ۪ن شدیٖد کھوژناونہٕ اَتھ حدیث منٛز کہِ لُکن ظُلم کرنہٕ نِش، والتعدي عليهم، تِمن نِش، تِمن پٮ۪ٹھ کیٛاہ حد نٮ۪بر نیرُن۔ ووعيد لمن فعل ذلك، اور تٔمِس آیہِ وعید بوزناونہٕ، یُس یہِ کرِ، تٔمِس کیٛاہ آو بوزناونہٕ سزا؟ بحرمان دخول الجنة، یہِ گژھِ نہٕ جنتس منٛز دٲخل۔ نسأل الله العافية من ذلك، أسۍ چھِ اللہ تعالیٰ سٕنٛز عافیت اَتٮ۪ن طلب کران۔ گوٚو، اَتھ منٛز کیٛاہ آو؟ سانہِ غرضُک کیٛاہ چھُ؟ سُہ چھُ یَتھ منٛز یہِ کہِ، یعنی یِم زَنہِ، یِم ہسا کیٛاہ آسَن؟ یعنی پَلو لٲگِتھ تہِ تِم عُریانٕے آسَن۔ گوٚو، اَسہِ چھُ دیُن پنٛنِس لِباسَس نظر کہِ أسۍ ما چھِ پَلو لٲگِتھ تہِ ما چھُ، سُہ چھا سٲنِس جِسمَس پوٗرٕ چھُپاوان کِنہٕ تنٛگ ما چھُ، ژھوٚٹ ما چھُ؟ یِم چیٖز چھِ اِنسانَس وٕچھِنۍ۔ ومن أعظم الفساد، ومن أعظم الفساد، اور بڑِ فساد أنٛدرٕ ہسا چھُ یہِ تہِ، تشبه الكثير من النساء بنساء الكفار من النصارى وأشباههم في لبس القصير من الثياب۔ وَنان یہِ تہِ ہسا چھُ کہِ واریاہ زَنہِ ہسا چھِ کران مشابہت کُفارن ہٕنٛدٮ۪ن زَنٮ۪ن سۭتۍ، نصارا ٲسۍتن اور باقٕے یِم تِمن ہی ٲسۍتن، تِم چھِ ژھوٚٹۍ پَلو لاگان، چھِنہ؟ مطلب یِم ویسٹس منٛز پَلو ٲسۍ آسان لٲگِتھ، ہاں، تِم سکٲرٹس اور باقٕے، آز چھِنہ لاگان ییٚتہِ تہِ۔ چھِنہ لاگان واریاہ، مطلب، آز چھِ لۄکٹٮ۪ن منٛز وٕچھان اور یِتھَے پٲٹھۍ جیٖنٕز یا باقٕے سُہ زانہِ ہا نہٕ ییٚتہِ کٕہٕنۍ، لیکِن کوٗتاہ چھِ أسۍ وٕچھان؟ اوس یہِ۔ وإبداء الشعور والمحاسن، اور مَس یَلَے تھاوُن۔ مَس کۭتیاہَن چھُ یَلَے آسان؟ چھُنہ آسان یَلَے؟ والمحاسن، اور خوٗبصوٗرتی پَنٕنۍ ظٲہِر کران۔ اور بیٚیہِ چھِنہٕ خوٗبصوٗرتی یوت ظٲہِر آسان کینٛہہ، پَتہٕ آسان تَتھ کیٛاہ بیٚیہِ ہَن پَتہٕ چمک کھٲلِتھ، یُس سُہ تَمہِ سۭتۍ زیادَے مائل أمِس کُن گژھان۔ ومشط الشعور على طريقة أهل الكفر والفسق، اور پننِس أهل الكفر والفسق، ہاں، اور بیٚیہِ کیٛاہ چھِ تِم کران؟ من أعظم الفساد تشبه الكثير من النساء بنساء الكفار من النصارى وأشباههم في لبس القصير من الثياب وإبداء الشعور والمحاسن ومشط الشعور على طريقة أهل الكفر والفسق۔ تِم چھِ کلس دِوان کنگو، سٹایل تھاوان مستس کِتھ پٲٹھۍ؟ یِم کفر اور فسق وٲلۍ آسان چھِ تِہنٛدی پٲٹھۍ۔ چھِنہ یِم وٕچھ ایکٹرسن اور باقین باقین وٕچھ، یہِ چھِ کیٛاہ تھاوان؟ تیُتھُے سٹایل تھاوان۔ تِتھَے پٲٹھۍ تھاوان مستس سٹایل کٔرِتھ، چھُنہ؟ نتہٕ چھُنہ مطلب زٔنۍ اگر أمِس باسہِ مس ہسا گوٚو پٔتۍ کِنۍ زیوٗٹھ، یہِ ہیٚکہِ ژٔٹِتھ تہِ، کم کٔرِتھ پٔتۍ کِنۍ۔ لیکن یہِ ما ژَٹہِ تَتھ سٹایلَس منٛز، یہِ بَنایہِ یَپٲرۍ تہِ اَتھ، یَپٲرۍ تہِ اور باقٕے باقٕے یِم سٹایل یِم تھاوان چھِنہ أسۍ آز وٕچھان۔ اَمہِ خٲطرٕ چھِ الگٕے دُکان آمٕتۍ، ہا، نٲوِتھ دُکان تھاونہٕ، تِم کیٛاہ چھِ کَران؟ تِم چھِ تِمَن تَمے اعتبارٕ حظ کَٹٲے کَران۔ مطلب، سُہ، أمۍ وٕچھ نا گۄڈٕ سٹایل کہِ اَہَن سا ہُتھ پٲٹھۍ چھُ مےٚ تھاوُن، یِتھ پٲٹھۍ ہُمۍ فاسِقہ زَنہِ تھوٚومُت چھُ۔ کیٛازِ تٔمِس کُن ٲسۍ باقٕے سٲری ایڈوَرٹایزَن منٛز حظ گژھان، ایڈوَرٹیٖزمٮ۪نٛٹ چھِنہ آسان، تِمَن منٛز ٲسۍ تِم مٲیِل گژھان تِمَن کُن، مےٚ تہِ ہسا چھُ یُتھُے سٹایل تھاوُن۔ اور پَتہٕ کَران چھِ یہِ سٹریٹنر اور پَتہٕ تھاوان تَتھ مَستَس تِتھُے پٲٹھۍ سٹایل بَنٲوِتھ چھِنہ۔ یہِ چھُ ابن باز صٲب وَنان، یہِ تہِ چھُ اَکھ بٔڑ بٮ۪مٲرۍ۔ بیٚیہِ گوٚو أمِس پٔزی پٲٹھۍ پرابلم آسہِ، چھَنہ کٲنٛسہِ مَستَس آسہِ پرابلم یا باقٕے، تٔمِس علاجُک چھُ اِجازت۔ اچھا، بیٚیہِ کیٛاہ کَران چھِ؟ وصل الشعر، اور مَستَس سۭتۍ بیٚیہِ مَس رَلاوان۔ ہاں، اَسہِ ہسا گوٚژھ زیوٗٹھ، ہاں، کھۄرٕ نٮ۪ٹھَن تام گوٚژھ مَس زیٹھُن۔ ولبس الرؤوس الصناعية المسماة بالباروكة۔ أڑۍ چھِ کیٛاہ لاگان؟ یعنی مصنوعی کَلہٕ لاگان، مطلب وِگس یِمَن وَنان چھِ باروٗکہ۔ ہُہ نہٕ کینٛہہ، تِمن چھُنہٕ مَس آسان کِہیٖنۍ۔ کَمہِ موٗجوٗب؟ یعنی سٹایل، اَتھ سا چھُ فلٲنۍ کلر، اَتھ سا چھُ فلٲنۍ کلر، اَتھ سا چھُ فلٲنۍ جانور سٕنٛدِ جَتھِ پٮ۪ٹھ آمُت بناونہٕ، ہا، لاگان پوٚتُس تِم۔ اور آز وٕچھِو تُہۍ، مَستَس ہٮ۪کو نا رنٛگ دِتھ، ہیٚکہِ نا دِتھ، مٲنٛز ہیٚکہِ نا مٔتھِتھ، پَتہٕ چھُنہٕ أمِس ہاوُن باقٕے کینٛہہ، ڈاے ہٮ۪کو نا کٔرِتھ۔ لیکن آز کیٛاہ چھِ کران؟ آز کُنہِ ساتہٕ اَکہِ دۄہ آو مےٚ فون، بلوٗ کلر ہٮ۪کو مَستَس کٔرِتھ، بلوٗ کلر اور ریڈ کلر، مطلب وۄزُل یُتھ کلر چھُنہ آسان وۄزُل سُہ۔ دوٚپمَس، ہے، یہِ چلو مٲنٛز ہٮ۪کو مٔتھِتھ، لیکن یہِ گوٚو طوٗفان، یہِ کَتہِ آو؟ یہِ وٕچھ نا تِمو ہُتھ منٛز، فِلمَن منٛز اور باقین باقین ڈراماہن واماہن منٛز بلوٗ کلر مَس اور فلٲنۍ۔ یہِ چھُ کیٛاہ پوٚتُس؟ یعنی اَتھ منٛز چھُ پوٚتُس ہُم سایڈ اِفیکٹس تہِ آسان تہٕ بیٚیہِ چھُ یِہوٚے فُساقن سۭتۍ کران مانُن۔ وقال صلی اللہ علیہ وسلم، ہاں، من تشبه بقوم فهو منهم، یُس کُنہِ قومس سۭتۍ مشابہت کرِ، سُہ چھُ تِموٕے منٛز۔ ومعلوم ما يترتب على هذا التشبه، اور بیٚیہِ چھُ یہِ تہِ معلوٗم کہِ اَمہِ مشابہت کرنہٕ سۭتۍ کیٛاہ چھُ پوٚتُس لازم یِوان، چھُنہ؟ یُتھُے اکھ اِنسان ظاہرس منٛز کٲنٛسہِ سۭتۍ مشابہت کرِ، پتہٕ چھُ تٔمِس دِل تہِ تُکنُے مائل گژھان۔ وهذه الملابس القصيرة التي تجعل المرأة شبه عارية۔ وَنان یِم ہسا یِم، یہِ حظ یہِ تنگ پلو آسان، ژھوٚٹۍ پلو آسان چھِ، یِم أمِس زَنہِ بناوان چھِ لگ بگ کیٛاہ، زَن چھِ یہِ عُریانٕے آسان۔ من الفساد والفتنة ورقة الدين وقلة الحياء۔ یہِ چھُ فساد أنٛدرٕ اور فتنہٕ أنٛدرٕ اور دیٖنٕچ، أمِس چھُ دیٖن آسان رقیق گوٚمُت، دیٖن آسان ہلکہٕ گوٚمُت اور بیٚیہِ چھُ أمِس حیاہٕچ کمی آسان۔ نتہٕ لاگہِ ہا نہٕ یِم پلو۔ فالواجب الحذر من ذلك غاية الحذر۔ واجب چھُ کہِ اَمہِ نِش بچی انتہٲیی زیادٕ۔ ومنع النساء منه۔ اور بیٚیہِ چھُ واجب کہِ زَنہِ گژھن کیٛاہ؟ اَمہِ نِش رُکاونہٕ یِنۍ۔ والشدة في ذلك، اَتھ منٛز گژھِ اَکھ اِنسان سختی سان گَرِکٮ۪ن رُکاوُن۔ گوٚژھ نا؟ لأن عاقبته وخيمة، کیٛازِ اَمِچ انجام چھُ انتہٲیی زیادٕ خطرناک۔ وفساده عظيم، اور اَمیُک فساد چھُ واریاہ زیادٕ بوٚڑ۔ ولا يجوز التساهل في ذلك مع البنات الصغار، لۄکٹٮ۪ن کورٮ۪ن سۭتۍ تہِ چھُنہٕ تساہل کرُن اَتھ منٛز کینٛہہ، وۄنۍ یِم چھِ لۄکچہِ۔ لأن تربيتهن عليه يفضي إلى اعتيادهن له، کیٛازِ ییٚلہِ یِمن أتھۍ پٮ۪ٹھ کرو نا تربیت، لۄکٹٮ۪ن بٔچِیَن لاگو یِم پَلو، تِمن چھُ پَتہٕ عادتٕے گژھان أتھۍ پٮ۪ٹھ۔ وكراهيتهن لما سواه إذا كبرن، اور ییٚلہِ پَتہٕ تِم بَجہِ گژھان چھِ، تِم چھِنہٕ وَنان، وۄنۍ لاگو نہٕ أسۍ بدل، وۄنۍ لاگو نہٕ أسۍ بدل کِہیٖنۍ۔ آز بہٕ زانان اَکھ بٔچی، تٔمِس ٲسۍ نا لۄکٹہِ لاگان یِمَے پَلو، ہاں، پینٹ اور باقٕے۔ یُتھُے سُہ پَتہٕ ووت نا فورتھَس، فِفتھَس، سُہ اوس نہٕ مانان پَتہٕ تِم پَلو کَڑٕنۍ، نہ سا، سُہ اوس وَدُن ہٮ۪وان، مےٚ چھِنہٕ لاگنٕے ہُم کورِ پَلو، یِم فراک یَزار۔ پَتہٕ وٕچھ مےٚ زٕ ترٛےٚ ؤری گٔژھِتھ سۄ، وۄنۍ چھُ تٔمۍ مونمُت۔ تٔمۍ کٔرۍ تِم پریشان دۄن ژۄن پانٛژَن ؤرِیَن، نہ سا، مےٚ چھُنہٕ لاگُن۔ گوٚژھ ٹھیٖک، اَہَن، پَرواے، یہِ چھُ سہلٕے ہَن لۄکچَن بٔچِیَن ہُنٛد، یِم چھِ پَتہٕ تربیت أتھۍ پٮ۪ٹھ لَگان۔ آوا سمجھ؟ فيقع بذلك، اور اَمہِ سۭتۍ کیٛاہ گژھان چھُ؟ الفساد والمحظور والفتنة المخوفة التي وقع فيها الكبيرات من النساء۔ اَمہِ سۭتۍ چھُ گژھان سُہ فساد اور تِم خوف زدہ چیٖز اور سُہ فتنہٕ، یُس کیٛاہ، یُس پتہٕ بجہِ زنہِ یَتھ منٛز واقع گژھان چھِ۔ آوا سمجھ؟ گوٚو لۄکُٹ کانٛہہ نفر گژھِ نہٕ لۄکچَن بٔچِیَن ہٕنٛدِس تربیتس منٛز ہلکہٕ نیُن کانٛہہ مسلہٕ، بلکہِ لۄکٹہِ پٮ۪ٹھَے اَتھ بارس منٛز تربیت کرٕنۍ۔ وَنان، فاتقوا الله عباد الله، اے اللہ تعالیٰ سٕنٛدیو بندو، اللہ تعالیٰ سُنٛد تقویٰ کٔرِو اختیار، واحذروا ما حرم الله عليكم، ہاں، کھوٗژِو تَمہِ نِش یہِ کینٛژھا اللہ تعالیٰ ہن حرام کوٚر تۄہہِ پٮ۪ٹھ، وتعاونوا على البر والتقوى، اور نیکی اور تقویٰ چٮ۪ن کامٮ۪ن منٛز کیٛاہ کٔرِو؟ تعاوُن۔ اگر ییٚمہِ ساتہٕ بِر تہٕ تقویٰ گژھِ نا استعمال أکسٕے جایہِ، بِرُک مطلب چھُ کہِ رۄب سٕنٛدِس اطاعتس منٛز کٔرِو تعاوُن، اور تقوہُک مطلب چھُ رۄب سٕنٛدِ نافرمٲنی نِش بچنہٕ خٲطرٕ کٔرِو تعاوُن۔ ییٚمہِ ساتہٕ بِر تہٕ تقویٰ گژھِ نا أکسٕے جایہِ جمع، بِر کیٛاہ چھُ آسان تَمہِ ساتہٕ؟ بِر چھُ آسان نیکی منٛز تعاوُن کرُن، رۄب سٕنٛدِس اطاعتس منٛز تعاوُن کرُن، اور تقویٰ گوٚو رۄب سٕنٛدِ نافرمٲنی نِش بچنہٕ خٲطرٕ تعاوُن کرُن۔ کَمہِ ساتہٕ؟ ییٚمہِ ساتہٕ یِم أکسٕے جایہِ جمع گژھن۔ اَتٮ۪ن چھُنہ آمُت بِر تہٕ تقویٰ۔ کیٛاہ ووٚن مےٚ؟ ییٚمہِ ساتہٕ بِر اور رۄب چھُنہ فرماوان، "وتعاونوا علی البر والتقوی"، ہے بِرس اور تقوہس پٮ۪ٹھ کٔرِو سا مدد اکھ أکِس۔ یِم چھِنہ أکسٕے جایہِ جمع گٔمٕتۍ۔ اَتٮ۪ن چھُ بِرُک مطلب نیک، یعنی رۄب سٕنٛدِس اطاعتس پٮ۪ٹھ مدد کرُن اکھ أکِس، اور تقوہُک مطلب چھُ رۄب سٕنٛدِ نافرمٲنی نِش بچنہٕ خٲطرٕ مدد کرُن۔ چھا ٹھیٖک؟ گوٚو ٹھیٖک۔ یی چھُ اَتٮ۪ن وَنان شیخ ابن باز رحمۃ اللہ علیہ، "وتواصوا بالحق والصبر علیہ"، اور بیٚیہِ کٔرِو اکھ أکِس وصیت حقٕچ، اور بیٚیہِ روٗزِو تَتھ پٮ۪ٹھ کیٛاہ، بیٚیہِ کٔرِو وصیت کہِ صبر چھُ کرُن، چھُنہ؟ بچہِ مانن نہٕ أمِس جلدی کِہیٖنۍ، چھُنہ؟ اَتھ پٮ۪ٹھ کیٛاہ چھُ أمِس کرُن؟ صبر کرُن۔ "واعلموا ان اللہ سبحانہ سائلکم عن ذلک"، اور زٲنِو کہِ اللہ تعالیٰ چھُو تۄہہِ اَتھ متعلق پرٛژھن وول، "ومجازیکم عن اعمالکم"، اور اللہ تعالیٰ چھُو تۄہہِ تُہنٛدٮ۪ن عملن ہُنٛد جزا دِنہٕ وول، "وہو سبحانہ مع الصابرین"، اور اللہ تعالیٰ چھُ صبر کرن والٮ۪ن سۭتۍ۔ چھُنہ؟ "واعلموا ان اللہ"، اچھا، "ومع المتقین والمحسنین"، اور اللہ تعالیٰ چھُ کمن سۭتۍ؟ متقینن سۭتۍ، یِم رۄب سُنٛد تقویٰ کرن وٲلۍ، اختیار کرن وٲلۍ آسن اور احسان کرن وٲلۍ آسن، رٕژٕ عملہٕ کرن وٲلۍ آسن۔ "فاصبروا"، اس لیے صبر کٔرِو، "وصابروا"، اور بیٚیہِ یُس تۄہہِ مخالفت کرن وول آسیو، تٔمِس مقابلہٕ تہِ کٔرِو صبر۔ اکھ گوٚو صبر، صبر گوٚو پنُن نفس رُکاوُن۔ صابروا کیٛاہ گوٚو مطلب؟ یعنی کٲنٛسہِ ہٕنٛدِس مقابلس منٛز صبر کرُن۔ یِم تۄہہِ مخالفت کرن وٲلۍ چھِو، تِم تہِ آسن ڈٔٹِتھ، تُہۍ تہِ روٗزِو تِمن مقابلہٕ کیٛاہ؟ ڈٔٹِتھ۔ اور بیٚیہِ کیٛاہ کٔرِو کٲم؟ "واتقوا اللہ"، اور اللہ تعالیٰ سُنٛد تقویٰ کٔرِو اختیار پانہٕ تہِ، "واحسنوا"، اور رٕژٕ عملہٕ کٔرِو، "ان اللہ یحب المحسنین"، اللہ تعالیٰ چھُ رٕژٕ عملہٕ کرن والٮ۪ن پسنٛد کران۔ "ولا ریب ان الواجب علی ولاة الامور"، وَنان اَتھ منٛز چھُنہٕ کٕہٕنۍ تہِ شک۔ وٕچھِو، ہر کٲنٛسہِ چھِنہ پننہِ پننہِ اعتبار ذمہٕ دٲری۔ ییٚمِس وۄنۍ یوٗتاہ رۄبَن آسہِ دیُتمُت طاقت قوت، تیوٗتاہ چھُ تٔمِس زیادٕ پرٛژھٕ گٲر۔ تی وَنان، اَتھ منٛز چھُنہٕ کٕہٕنۍ تہِ شک کہِ یِم ولاة الامور آسَن، مُسلمان حُکمران یِم آسَن۔ ابن باز صٲب چھُ کران کَتھ مُتعلق کَتھ؟ یعنی اسلٲمی حکوٗمتَس مُتعلق، سعودی عربیہَس مُتعلق مثال کے طور پر، اور یِتھَے پٲٹھۍ باقیَن جایَن تہِ، ییٚتہِ تہِ حُکمران آسَن، تِمَن کیٛاہ چھِ؟ تِمَن چھِ زیادٕ پَہَم ذِمہٕ دٲری آسان۔ تی چھُ وَنان، "ولا ریب ان الواجب علی ولاة الامور من الامراء والقضاة والعلماء ورؤساء واعضاء الہیئات"۔ وَنان، اَتھ منٛز چھُنہٕ کٕہٕنۍ تہِ شک کہِ یِم ہسا ولاة الامور چھِ، یعنی حُکمران یِم چھِ، اور چاہے تِم گورنرس ٲسۍتن، ہاں، کُنہِ پروونسٕکۍ مثال کے طور پر، اور چاہے تِم قاضی ٲسۍتن، جج، مُسلمان جج ٲسۍتن، چاہے تِم علماء ٲسۍتن، زِٹھۍ ٲسۍتن، اور یِم آرگنایزیشن، اسلٲمی آرگنایزیشن چھِ آسان، تِہِنٛدۍ بٔڑۍ ٲسۍتن، ہاں، تِہِنٛدۍ ممبرز ٲسۍتن، اعضاء گٔے ممبرز، تِمن پٮ۪ٹھ کیٛاہ چھُ وَنان؟ "اکبر من الواجب علی غیرہم"۔ تِمن پٮ۪ٹھ چھُ زیادَے واجب، زیادَے اوبلِگیشن کمو کھۄتہٕ؟ باقین ہٕنٛدِ کھۄتہٕ۔ چھُنہ، ییٚمِس یوٗتاہ دسترس چھُ، تیوٗتاہ کیٛاہ چھُ تٔمِس زیادٕ؟ اَسہِ ووٚن نا اوٚتانی گۄڈٕنٮ۪تھ، اَسہِ ووٚن کہِ یعنی ییٚمِس اَسہِ ووٚن کہِ گۄڈٕ چھُ رُکاوُن مُنکر کَمہِ سۭتۍ؟ اَتھٕ سۭتۍ۔ اَسہِ ووٚن سُہ ہیٚکہِ سُہ کٔرِتھ، ییٚمِس تَتھ پٮ۪ٹھ یہِ چھُ کنٹرول۔ دوٚیِم ووٚن اَسہِ کہِ زیٚوِ سۭتۍ، سُہ گوٚو سُہ ییٚمِس علم آسہِ اور بیان ہیٚکہِ کٔرِتھ۔ اور ترٛیٚیِم گوٚو ییٚمِس نہٕ کِہیٖنۍ چھُ تَگان، توتہِ تھاوِ سُہ اَمِچ کیٛاہ؟ نفرت، اَمہِ نِش ژَلہِ۔ گوٚو یِتھَے پٲٹھۍ چھُ ییٚتٮ۪ن تہِ چھُ تی وَنان۔ وَنان، "والخطر علیہم اشد"۔ اور اگر نہٕ تِمو یہِ واجب پوٗرٕ کوٚر کِہیٖنۍ، تیٚلہِ چھُ تِمن اَمیُک زیادٕ خطرٕ ٲخرتس منٛز، چھُنہ؟ اور دُنیٲوی اعتبار تہِ کہِ اللہ تعالیٰ ہیٚکہِ تِمن سزا نازل کٔرِتھ۔ "والفتنة في سكوت من سكت منهم عظيمة"۔ اور اگر تِمو منٛز، علماہو منٛز زن بیوٗٹھ کانٛہہ خاموش، تٔمۍ کوٚر نہٕ بیان کِہیٖنۍ تہِ، تٔمِس ٲس پتہ کہِ یہِ چھُ غلط اور تٔمۍ ووٚن نہٕ، تٔمِس برونٛٹھ کنہِ کوٚرُکھ یہِ تہٕ تٔمۍ ووٚن نہٕ تِمن، وَنان تِمن پٮ۪ٹھ چھُ یہِ حظ یہِ فتنہٕ زیادٕ عظیٖم۔ "ليس إنكار المنكر خاصا بهم"، لیکن یاد چھُ تھاوُن، تِمنٕے یوت چھُنہٕ مُنکر رُکاوُن، "بل الواجب على جميع المسلمين"، بلکہ سارنٕے مُسلمانن چھُ واجب، "ولا سيما أعيانهم وكبارهم وبالأخص أولياء النساء وأزواجهن"۔ خاص طور پر یِم تِمو منٛز کیٛاہ آسن بڑٕ، یعنی یِم اعیان مطلب گوٚو یِم مشہوٗر آسن، یِم زانن وٲلۍ آسن، تھزر بجر وٲلۍ آسن، بٔڑۍ آسن، اور خاص طور پر یِم زنٮ۪ن ہٕنٛدۍ ولی آسن، سرپرست آسن، اور تِہنٛدۍ شوہر آسن، تِمن پٮ۪ٹھ چھُ کیٛاہ واجب؟ "إنكار هذا المنكر"۔ اتھ چھُ انکارُ لیکھُن، ہا؟ امہِ منکرُک انکار کرُن، "والغلظة فيه"، اتھ منٛز کرُن پننٮ۪ن گرِکٮ۪ن سۭتۍ کیٛاہ؟ یعنی سخت موقف اپناوُن، تِمن نہٕ ڈیٖل ترٛاوٕنۍ اتھ منٛز، "والشدة على من تساهل في ذلك"۔ اور اگر گرِکیو منٛزٕ، مستوراتو منٛز کانٛہہ اتھ منٛز، بچو منٛز کانٛہہ اتھ منٛز تساہل کرِ، لاپروٲہی کرِ، تٔمِس شدت کرٕنۍ۔ بتَے نہٕ دیُن، ہے، أسۍ نہ سا دِموے نہٕ بتہٕ، ژٕ کیٛازِ چھُکھ نہٕ امہِ غلطی نِش باز یِوان؟ "لعل الله سبحانه يرفع عنا ما نزل من البلاء ويهدينا ونساءنا إلى سواء السبيل"۔ ونان، اُمید چھِ کہِ تیٚلے کرِ اللہ تعالیٰ اَسہِ نِش یِم مصائب تھوٚد تُلہِ اور بیٚیہِ کرِ اَسہِ تہِ ہدایت اور سانٮ۪ن زنٮ۪ن تہِ کرِ ہدایت صحیح وتہِ کُن۔ چھُنہ گوٚو، یِم چھِ ذِمہٕ دٲری نِباوٕنۍ۔ اگر أسۍ پننہِ ییٚمِچ ماحولٕچ کتھ کرو، اَسہِ تہِ چھُنہ واجب کہِ اگر اللہ تعالیٰ ہن اَسہِ ہدایت کوٚر، اللہ تعالیٰ تھٲوِن اَسہِ ہدایتس پٮ۪ٹھ، اَسہِ چھُ باقٕے یِم بیٚنہِ بٲے آسن لۄکٕٹۍ، تِمن خیال تھاوُن، تِمن دعوت دِنۍ رٕتِس اندازس منٛز۔ "ادع إلى سبيل ربك بالحكمة"، حکمت سان دِیِو سا اللہ تعالیٰ سٕنٛدِ وتہِ کُن دعوت۔ "والموعظة الحسنة"، رٕژو نصیحتو سان دِیِو دعوت۔ "وجادلهم بالتي هي أحسن"، اور اگر کُنہِ ساتہٕ ڈِبیٹ تہِ پیٚیہِ کرُن، بڑٕ احسن اندازس منٛز کٔرِو سا۔ یِتھے پٲٹھۍ یِہوٚے ڈرگ ایڈکشن نیٖتو، اتھ منٛز تہِ چھِ کٲم کرٕنۍ سارنٕے رٔلِتھ مِلِتھ، چھِنہ؟ تیٚلے گژھو أسۍ کامیاب۔ ہر کٲنٛسہِ چھِ پننہِ پننہِ اعتبار ذِمہٕ دٲری۔ ہر کٲنٛسہِ چھِ پننہِ پننہِ اعتبار، اَسہِ یی پرٛژھنہٕ پننہِ پننہِ ذِمہٕ دٲری مُتعلِق۔ ہر کٲنٛسہِ، ییٚمِس یوٗتاہ اللہ تعالیٰ ہن قوت، طاقت اور ییٚمِس ییٖژاہ لُکن پٮ۪ٹھ دیُتمُت چھُن، ہا، دسترس، تیوٗتاہ چھُ تٔمِس پننہِ اعتبار، اَسہِ چھِ پننہِ ہن کرُن۔ چھُنہ؟ "وصح عن النبي صلى الله عليه وسلم أنه قال"، اور صحیح چھُ ثٲبت رسول اللہ علیہ الصلوۃ والسلام نِش تِمو فرمو، "ما من نبي بعثه الله في أمة قبلي"، چھُنہٕ کانٛہہ پیغمبر یُس مےٚ برونٛٹھ سوٗز اللہ تعالیٰ ہن کُنہِ اُمتس منٛز، "إلا كان له من أمته حواريون"، تٔمِس ٲسۍ پننہِ اُمت منٛز کیٛاہ آسان؟ حواریون، یعنی سٲتھی، تٔمِس قریبی سٲتھی، ییٚمِس یُس تہِ پیغمبر سوٗزُن۔ "وأصحاب"، اور سٲتھی ٲسِس آسان، "يأخذون بسنته"، تِم ٲسۍ تٔمۍ سٕنٛز سُنت رٹان۔ چھُنہ مثال رسول اللہ علیہ الصلوۃ والسلام ہٕنٛدۍ سٲتھی ٲسۍ نا، مطلب صحابہ کرام۔ اور "ويقتدون بأمره"، تِم ٲسۍ تِہنٛدِس حُکمس، أمِس پیغمبر سٕنٛدِس حُکمس پٮ۪ٹھ کیٛاہ کران؟ اقتدا کران۔ "ثم إنها تخلف من بعدهم خلوف"، اور تمہِ پتہٕ آیہِ تِم خلوف، یعنی یِم تِمو پوٚتُس یِنہٕ وٲلۍ آسان ٲسۍ، تِم کیٛاہ ٲسۍ کران؟ "يقولون ما لا يفعلون"، تِم ٲسۍ تہِ ونان یِم تِم کران ٲسۍ، "ويفعلون ما لا يؤمرون"، تِم ٲسۍ تہِ کران ییٚمیُک نہٕ تِمن حُکُم اوس آسان، یعنی پانے پننہِ مرضی پٮ۪ٹھ۔ "فمن جاهدهم بيده فهو مؤمن"، یُس ہسا تِمن خلاف جدوجہد کرِ پننہِ اتھٕ سۭتۍ، سُے گوٚو نا مُنکر رُکاوُن کمہِ سۭتۍ؟ اتھٕ سۭتۍ، سُہ ہسا چھُ مومن۔ "ومن جاهدهم بلسانه فهو مؤمن"، یُس تِمن زیوِ سۭتۍ تِمن خلاف ونہِ، ہے، تُہۍ کیازِ چھِو یہِ غلط کران؟ ہاں، سُہ تہِ چھُ مومن۔ "ومن جاهدهم بقلبه"، یُس پننہِ دِلہٕ سۭتۍ تِمن سۭتۍ کیٛاہ جدوجہد کرِ، یعنی مطلب سُہ تھاوِ دِلس منٛز امِچ نفرت، سُہ تہِ چھُ کیٛاہ؟ مومن۔ "وليس وراء ذلك من الإيمان حبة خردل"، امہِ پتہٕ نسا چھُنہٕ ایمانس کیٛاہ، یعنی تِلہٕ گۄگُل پھٔلِس برابر تہِ چھُنہٕ أمِس پتہٕ ایمان۔ یِمے چھِنہ مُنکرٕکۍ کٔژ درجہٕ؟ ترٛےٚ۔ یعنی ییٚمِس دسترس آسہِ، طاقت آسٮ۪س، مثال کے طور مُسلمان حُکمران آسہِ یا تِہُنٛد، تٔمۍ سُنٛد نائب آسہِ، سُہ رُکایہِ کَمہِ سۭتۍ؟ اَتھٕ سۭتۍ۔ اور ییٚمِس علم آسہِ، بیان آسہِ ہٮ۪کان کٔرِتھ، سُہ رُکاوِ زیوِ سۭتۍ۔ اور ییٚمِس نہٕ کِہیٖنۍ آسہِ تَگان، کم سے کم تھاوِ سُہ اَمہِ مُنکرٕچ کیٛاہ؟ نفرت۔ لیکن پَتہٕ چھُنہ أمِس، یعنی کانٛہہ وَنہِ، أمِس چھُ گَرَس منٛز مثال کے طور پر کانٛہہ، یہِ چھُنہٕ پردٕ کران کِہیٖنۍ، یا یہِ چھُنہٕ، یعنی بے حیٲیی ہٕنٛزن کامٮ۪ن منٛز، فِلمہٕ وٕچھان، ڈرامہ وٕچھان، ڈرگ ایڈکشن اور باقٕے یِم تہِ چیٖز چھِ، أمِس کیٛاہ چھُ کَرُن؟ اگر أمِس مُمکِن چھُ، یہِ کَرِ أمِس نصیحت۔ یہِ ما وَنہِ کہِ مےٚ چھِ دِلَس منٛز نفرت، پَتہٕ آسہِ أمۍ سٕے نِش بیٚہوان اور یِم آسَن پَتہٕ اِکوَٹَے وٕچھان ہُتھ پٲٹھۍ ڈرامہ۔ مثال کے طور پر۔ گوٚو غرض چھُ، أکِس اِنسانَس چھُ پَتہٕ حسبِ استطاعت اَتھ پٮ۪ٹھ کوٗشِش کَرُن۔ "وأسأل الله أن ينصر دينه"۔ بہٕ چھُس، یہِ وَنان ابن باز رحمۃ اللہ، وَنان، بہٕ چھُس سوال کران اللہ تعالیٰ ہَس کہِ سُہ کٔرِن پنٛنِس دیٖنَس مدد، "ويعلي كلمته"، اور پَنُن کلمہٕ کٔرِن، "يعلي كلمته"، پَنُن کلمہٕ کٔرِن بُلند، "وأن يصلح ولاة أمرنا"، اور سانٮ۪ن یِم مُسلمان حُکمران چھِ تِمَن کٔرِن اللہ تعالیٰ اصلاح۔ ہاں؟ وَيَقْمَعَ بِهِمُ الْفَسَادَ، اور تِہنٛدِ ذٔریعہٕ رُکٲوِن فساد، تِہنٛدِ ذٔریعہٕ رُکٲوِن۔ وَيَنْصُرَ بِهِمُ الْحَقَّ، اور تِہنٛدِ ذٔریعہٕ کٔرِن حقس مدد۔ وَيُصْلِحَ لَهُمُ الْبِطَانَةَ، اور تِمن بنٲوِن رٕتۍ، بطانہ مطلب گوٚو یِم تِمن مشورٕ دِنہٕ وٲلۍ آسن، تِمن کٔرِن رٕتۍ مشورٕ دِنہٕ وٲلۍ، یعنی تِہنٛدٮ۪ن مشورٕ دِنہٕ والٮ۪ن بنٲوِن رٕتۍ۔ وَأَنْ يُوَفِّقَنَا وَإِيَّاكُمْ، اور بیٚیہِ دِیِن اَسہِ تہِ توفیٖق اور تۄہہِ تہِ دِیِنو توفیٖق۔ وَإِيَّاهُمْ، اور تِمن تہِ دِیِن توفیٖق۔ وَسَائِرَ الْمُسْلِمِينَ، اور باقین مُسلمانن تہِ دِیِن توفیٖق۔ لِمَا فِيهِ صَلَاحُ الْعِبَادِ وَالْبِلَادِ، تَمہِ چیٖزُک یَتھ منٛز کیٛاہ رٕژر چھُ بندن ہُنٛد تہِ، علاقن ہُنٛد تہِ، فِي الْمَعَاشِ وَالْمَآدِ، معاش گوٚو یَتھ دُنیاہَس منٛز تہِ تہٕ آخرتس منٛز تہِ۔ إِنَّهُ عَلَىٰ كُلِّ شَيْءٍ قَدِيرٌ وَبِالْإِجَابَةِ جَدِيرٌ، سُہ چھُ تمام چیٖزن پٮ۪ٹھ قدرت تھاوان اور سُہ چھُ دُعاہس قبوٗل کرنُک زیادٕ حق تھاوان، سُہ چھُ دُعا قبوٗل تہِ، چھُنہ؟ وَحَسْبُنَا اللَّهُ وَنِعْمَ الْوَكِيلُ، اَسہِ خٲطرٕ چھُ کٲفی اللہ تعالیٰ اور سُہ چھُ بہتریٖن کارساز۔ وَلَا حَوْلَ وَلَا قُوَّةَ إِلَّا بِاللَّهِ الْعَلِيِّ الْعَظِيمِ، اور کٕہٕنۍ تہِ ہیٚکہِ نہٕ اکھ اِنسان حرکت کٔرِتھ اور کٕہٕنۍ تہِ قوت چھَنہٕ أکِس اِنسانس سوائے اللہ تعالیٰ سٕنٛدِ ذٔریعہٕ یُس بُلند چھُ اور عظیٖم چھُ۔ وَصَلَّى اللَّهُ وَسَلَّمَ وَبَارَكَ عَلَىٰ عَبْدِهِ وَرَسُولِهِ نَبِيِّنَا مُحَمَّدٍ، اور درود سلام ٲسِن اور برکت ٲسِن اللہ تعالیٰ سٕنٛدِس بندے خاص اور تٔمۍ سٕنٛدِس رسول سٲنِس پیغمبر محمد صلی اللہ علیہ وسلم پٮ۪ٹھ، وآلہ وصحبہ، اور تِہنٛدٮ۪ن اہل بیتن پٮ۪ٹھ اور صحابن پٮ۪ٹھ، ومن تبعهم بإحسان إلى يوم الدين، اور بیٚیہِ یُس تِمن فالو کرِ احسان سان قیامت کِس دۄہس تام۔ اس لیے یہِ اوس اَسہِ اَتھ منٛز اَسہِ ابن باز صٲبُن رسالہٕ، یہِ کَتھ مُتعلِق اوس؟ تبرجس مُتعلِق۔ تۄہہِ توٚر فِکرِ، یُس اَسہِ خُلاصہٕ ییٚتٮ۪ن چھُ کہِ أکِس اِنسانَس اَکھ مستوٗرات یۄس چھِ، خاص طور اوس یہِ أتھۍ مُتعلِق کہِ پردٕ چھُ کَرُن، شرعی پردٕ چھُ اختیار کَرُن۔ وۄنۍ مہٕ ؤٹِو کینٛہہ، وۄنۍ تھٲیِو یِتھٕے۔ شرعی پردٕ چھُ اختیار کَرُن، سُہ پردٕ یُس أمِس کیٛاہ سٲرسٕے جسمس چھُپاوِ اور سورُے چھُ بُتھ وُتھ ہٮ۪تھ سورُے چھُپاوُن اور تِتھَے پٲٹھۍ ییٖژاہ ہن أمِس وَتھ وٕچھنَس لَگہِ تیٖژاہ ہن اور گَرِ چھُنہٕ ہنٛگہٕ تہٕ منٛگَے یہِ حظ یہِ حاجتہٕ روٚستُے یِتھَے پٲٹھۍ نیرُن کینٛہہ اور وۄپرَن سۭتۍ چھَنہٕ وۄپَر مردَن سۭتۍ خلوت اختیار کَرٕنۍ کینٛہہ۔ اَوٕ سَمجھ اور ییٚلہِ خطاب آسہِ کَرُن، سُہ چھُنہٕ کَرُن نرم و نازُک چھُنہٕ کَرُن کینٛہہ، بَڑٕ معروٗف طریٖقَس منٛز چھُ کلام کَرُن۔ اور ییٚلہِ سفر آسہِ کَرُن، محرم گژھِ أمِس سۭتۍ آسُن، چھُنہ؟ یِمَن چیٖزَن ہُنٛد چھُ خیال تھاوُن۔ ٲخری چیٖز اَسہِ ووٚن، یعنی سُہ وَنہٕ بہٕ ییٚمہِ پٮ۪ٹھ تۄہہِ، یہِ چھِ بیٛاکھ کِتاب اَکھ، اَتھ چھُ ناو حجاب المرأة المسلمة فی الکتاب والسنة۔ یہِ چھُ محمد ناصر الدین الالبانی رحمۃ اللہ علیہ۔ اور أڑۍ چھِنہ وَنان، مطلب، تِم چھِ وَنان چھِ البانی صٲبَن ہسا ووٚن کہِ بُتھ چھُنہٕ چھُپاوُن کِہیٖنۍ تہِ۔ چھِنہ وَنان؟ تِم چھِ ییٚتھۍ کِتابہِ ہٕنٛدِس بُنیادَس پٮ۪ٹھ وَنان۔ ٹھیٖک چھا؟ البانی صٲب اوس نا، شیخ البانی صٲب، تِہِنٛز راے ٲس، تِم ٲسۍ وَنان کہِ یہِ نسا چھُنہٕ واجب، نسا چھُنہٕ۔ چھا ٹھیٖک؟ تِم ٲسۍ وَنان۔ لیکن علماہو چھُ اَتھ کِتابہِ پوٚتُس جواب دیُتمُت کہِ یِم اَتھ منٛز دلائل چھِنہ، علماء چھِنہ پَتہٕ اَکھ أکِس مطلب رد کران، یہِ نسا چھُنہٕ صحیح کِہیٖنۍ یا باقٕے، تہٕ تِمو چھُ اَتھ کِتابہِ جواب دیُتمُت۔ ٹھیٖک چھا؟ انشاءاللہ کُنہِ ساتہٕ پَرو أسۍ سۄ تہِ پوٚتُس یَتھ کیٛاہ جواب چھُ دیُتمُت۔ بہرحال اَتھ منٛز چھِ یِمے یِمے احادیث، پَتہٕ چھِ علماء وَنان کہِ اَمہِ سۭتۍ گژھِ ہا استدلال کِنہٕ کِہیٖنۍ تہِ۔ لیکن اَتھ منٛز چھُ لیکھان یہِ، بِہِو أتی، بِہِو۔ اَتھ منٛز چھُ وۄنۍ لیکھان، شیخ البانی رحمۃ اللہ علیہ چھُ لیکھان اَتھ منٛز اَکھ باب حظ لیکھان۔ شیخ البانی چھُ اَتھ منٛز کیٛاہ کران؟ اَکھ باب اَنان، وَنان چھُ کہِ زَنہِ ہسا آسہٕ، مثال اَکھ باب چھُ وَنان، وَنان چھُ زَنہِ ہسا آسہٕ صحابن ہٕنٛدِس دورس منٛز تہِ ہسا آسہٕ زَنہِ پَنُن بُتھ چھُپاوان۔ یہِ چھُنہٕ اَتھ اِنکار کران۔ یہِ چھُ وَنان کہِ واجب نسا چھُنہٕ، اور پَتہٕ فتنہٕ یا باقٕے ییٚلہِ آزمٲیشہِ ہُنٛد دور آسہِ زیادٕ، تَمہِ ساتہٕ چھُ پوٚتُس أمِس بہتر کیٛاہ کَرُن؟ کیٛاہ کَرُن چھُ؟ ٹھٔہرِو اَکھ مِنٹ۔ تۄہہِ آو سمجھ مسلہٕ؟ گوٚو اس لیے تِمو شیخ البانی صٲب یَتھ کِتابہِ منٛز چھُنہ یہِ استدلال کران اَمہِ چیٖزُک، أتھۍ منٛز چھُ لیکھان کہِ اہن سا صحابیاتن منٛز آسہٕ زَنہِ یِوان لَبنہٕ یا سانٮ۪ن سلفن منٛز یِم بُتھ کیٛاہ آسہٕ کران؟ یِم بُتھ آسہٕ چھُپاوان۔ یِم بُتھ آسہٕ، اور بیٚیہِ یِم اَتھ منٛز شیخ البانی صٲب دلائل چھُ دِوان، تَتھ چھُ پَتہٕ باقیو علماہو کیٛاہ کوٚرمُت؟ جواب دیُتمُت۔ اور زیادٕ صحیح، أسۍ وَنو تانی، زیادٕ صحیح چھُ اَتھ منٛز یِہوٚے کہِ سورُے جسم ہسا چھُ أکِس زَنہِ چھُپاوُن، سوائے ییٚمہِ سۭتۍ یہِ پوٚتُس وَتھ ہیٚکہِ وٕچھِتھ اور باقٕے، تہٕ سُے چھُ اَتھ منٛز زیادٕ صحیح۔ ٹھیٖک چھا؟ بیٚیہِ چھُ شیخ البانی صٲب اَتھ منٛز کران ذِکِر کہِ لباسَس خٲطرٕ کم شرط گژھن آسٕنۍ۔ یۄس زٔنۍ لاگہِ نا لباس، یُس تُہۍ اَمہِ سۭتۍ یہِ حظ یہِ پَنُن پردٕ کَرِ یہِ، سُہ گژھِ آسُن سُہ لباس کیٛاہ؟ سُہ گژھِ أمِس چھُپاوُن آسُن تَتھ سٲرسٕے جسمَس۔ یعنی یُس أمِس چھُپاوُن چھُ، وۄنۍ کیٛاہ چھُ أمِس زَنہِ کیٛاہ چھُ چھُپاوُن؟ سورُے چھُنہ چھُپاوُن؟ اس لیے گۄڈٕنیُک شرط چھُ سُہ۔ دوٚیِم، یہِ لباس گوٚژھ نہٕ بذاتِ خود زیٖنت آسُن، یہِ گوٚژھ نہٕ پانہٕ آسُن اٹریکٹِو کِہیٖنۍ تہِ۔ گوٚو دوٚیِم۔ اور ترٛیٚیِم، یہِ گوٚژھ آسُن موٚٹ۔ یہِ گوٚژھ آسُن کیٛاہ؟ موٚٹ، یہِ گوٚژھ نہٕ توٚن آسُن۔ گوٚو ترٛیٚیِم شرط۔ اور ژوٗرِم، یہِ گوٚژھ آسُن کھوٚل۔ یہِ گوٚژھ نہٕ تنگ آسُن۔ اور پوٗنٛژِم، أمۍ گٔژھ نہٕ عطر آسٕنۍ اَتھ مٔژمٕژ کینٛہہ، ییٚمیُک پَتہٕ خوشبوٗ باقین تام واتان آسہِ۔ کٔژ گٔے؟ پانٛژھ۔ اور شیٚیِم، یہِ گوٚژھ نہٕ مردن ہٕنٛدِس لباسس سۭتۍ مشابہت آسُن تھاوان۔ اور سٔتِم، یہِ گوٚژھ نہٕ کافرہ زنٮ۪ن ہٕنٛدِس لباسس سۭتۍ مشابہت آسُن تھاوان کِہیٖنۍ تہِ۔ تۄہہِ آو سمجھ؟ گوٚو، اس لیے یِم شروٗط چھِ۔ اور ٲٹھِم شرط، یہِ گوٚژھ نہٕ شہرتُک لباس آسُن۔ شہرت مطلب یعنی اَتہِ کِس عُرفس خلاف گوٚژھ نہٕ یہِ آسُن، ییٚمہِ سۭتۍ پوٚتُس یہِ لاگہِ تیُتھ لباس یُس نہٕ ییٚتہِ لوگمُتُے آسہِ، یا تیُتھ، اَتھ منٛز چھِ یِوان تِم کلر تہِ یِم نہٕ لاگٲنی چھِ نارملی۔ یہِ گوٚژھ نہٕ تیُتھ لباس آسُن۔ یِم چھِ ٲٹھ شرط کران شیخ البانی صٲب اَتھ منٛز ذِکِر کہِ تُہۍ کُس پردٕ کٔرِو اختیار۔ وۄنۍ یُس نیٚبرِم یِم عبایا آسہِ أمِس لٲگِتھ، سُہ کیٛاہ گژھِ آسُن؟ سُہ گژھِ تیُتھ آسُن یَتھ منٛز یِم سٲری، سُہ گژھِ نہٕ تنگ آسُن کینٛہہ، سُہ گژھِ نہٕ توٚن آسُن کینٛہہ، سُہ گژھِ نہٕ شہرتُک لباس آسُن کینٛہہ، سُہ گژھِ نہٕ مردن سۭتۍ آسُن مشابہت تھاوان کینٛہہ، سُہ گوٚژھ أمۍ سٕنٛدِس سٲرسٕے جسمس آسُن ڈانپان۔ اور زیادٕ صحیح چھُ اَتھ منٛز یِہوٚے کہِ بُتھ وُتھ اور سورُے ہٮ۪تھ چھُ أمِس سورُے جسم چھُپاوُن۔ لیکن اگر وۄنۍ کٲنٛسہِ لوگ نا، مثال أمِس چھُ کوٚرمُت باقٕے عبایا چھُ أمِس لٲگِتھ، لیکن بُتھ چھُنہٕ چھُپاوان، تٔمِس کرو وارٕ وارٕ نصیحت، سختی کروس نہٕ، تٔمِس کرو نصیحت، یُتھ سُہ وارٕ وارٕ، یہِ چھُنہ اکھ اِنسان چھُ اِوالو گژھان، ہاں، ییٚلہِ أمِس رۄبن کٔر ییٖژاہ ہدایت، ییٚلہِ أمِس رٕتہِ بِہیویَر برتاو سان وَنو، تہٕ یہِ کرِ اللہ تعالیٰ أمِس رحم، چھُنہ؟ گوٚو یِمن چیٖزن ہُنٛد تھاوو خیال۔ تہٕ یہِ اوس یِتھ پٲٹھۍ رِسالہٕ شیخ ابن باز رحمۃ اللہ علیہ سُنٛد۔ اللہ تعالیٰ ہس منٛگو دُعا، اللہ تعالیٰ دِیِن اَسہِ سمجھنُک توفیق، اللہ تعالیٰ دِیِن عمل کرنُک توفیق۔ اللہ تعالیٰ ہس منٛگو دُعا، اللہ تعالیٰ کٔرِن اَسہِ علمِ نافع عطا اور عملِ صالح کٔرِن عطا۔ رۄبس منٛگو دُعا، رۄب بنٲوِن اَسہِ یُس یہِ رِسالہٕ اَسہِ پوٚر، یُس یہِ مجلس منٛز أسۍ بیٖٹھۍ، اللہ تعالیٰ تھٲیِن اَتھ منٛز اَسہِ اخلاص اور بیٚیہِ تھٲیِن پننِس دربارس منٛز قبوٗل اور بیٚیہِ بنٲیِن اَسہِ اَمہِ ذٔریعہٕ جنتٕچ وَتھ آسان۔ اللہ تعالیٰ کٔرِن سانٮ۪ن گۄناہن مغفرت عطا، رۄب کٔرِن سانٮ۪ن گۄناہن مغفرت عطا، اَسہِ کٔرِن جنت الفردوس عطا۔ اور یُس بٮ۪مار چھُ، اللہ تعالیٰ کٔرِنَس عافیت عطا، رۄب کٔرِن اَسہِ سارنٕے شفا عطا۔ اور یِم تہِ نکاح خٲطرٕ وٕنکیٚس کوٗشِش کران چھِ، رۄب کٔرِن تِمن بہتریٖن جورٕ عطا، بہتریٖن جورٕ کٔرِنکھ عطا۔ اور یِمن نکاح کٔرِتھ چھُ، رۄب کٔرِن تِمن اطمینان تہٕ سکوٗن عطا، اولادِ صالح کٔرِنکھ عطا، سانٮ۪ن اولادن کٔرِن اللہ تعالیٰ حفاظت عطا، ہدایت کٔرِنکھ عطا۔ بیٚیہِ یِمو یہِ پروگرام منعقد کوٚر، رۄب کٔرِن تِمن تہِ خیر عطا، برکت کٔرِنکھ عطا، تمام شرو نِش تھٲینکھ محفوٗظ۔ اَسہِ تہِ تھٲوِن اللہ تعالیٰ تمام شرو نِش محفوٗظ۔ اَسہِ کٔرِن اللہ تعالیٰ عفت و عصمت کٔرِن عطا، عفت کٔرِن عطا، اَسہِ پاک دامنی کٔرِن عطا، شیطٲنی خیالاتو نِش دِن اللہ تعالیٰ نجات، شیطٲنی وساوسو نِش دِن نجات۔ رۄب کٔرِن اَسہِ پنُن مدد تہٕ نصرت عطا۔ آمين يا رب العالمين. أقول هذا وأستغفر الله لي ولكم.